نحمده ونصلي على رسوله الكريم، اما بعد۔ آز چھُ اکھ شخصیت اکھ ملاقاتس منٛز مےٚ ناچیز ظفر احمد بٹ، بیٚیہِ میانہِ ٹیٖمہٕ طرفہٕ سٲرسٕے تصوف کِس مٲدانس بیٚیہِ اکہِ لٹہِ خیر مقدم۔ حضرت، آز چھِ سون پروگرام، سون پڑاو، یُس پڑاو آز ژٕنر کنگن تحصیلس منٛز اکھ گام اکھ واقع چھُ، یُس زن گاندربل پٮ۪ٹھٕ 13 کلومیٹر دوٗری پٮ۪ٹھ چھُ واقع۔ أسۍ چھِ آز آمٕتۍ محمد حمزہ شاہ صٲبس نِش، یِم زن سلسلہ وارثیس سۭتۍ وابستگی تھاوان چھِ، یِم زن اکھ شٲعر تہِ چھِ، صوٗفی شخصیت تہِ چھِ۔ یِہنٛز اکھ کِتاب گٔمٕژ چھِ کینٛہہ کال برونٛٹھ پبلش تہِ، یتھ زن ناو اوس ورگہٕ زنم۔ آز چھُ اَسہِ موقعہٕ میلیومُت زِ أسۍ کرو آز حمزہ شاہ صٲبس سۭتۍ کتھ باتھ۔ امہِ کتھ باتھِ ہُنٛد موضوٗن تہِ تھاوو أسۍ مخصوٗص کہِ یہِ چھِ تۄہہِ سٲرسٕے پاے کہِ أسۍ چھِ زیادٕ پہن فوکس کران تصوفس پٮ۪ٹھ۔ اور یِمن نِش زانو أسۍ تصوفٕکۍ کینٛہہ راز، کینٛہہ رموٗز۔ یِہنٛزِ شٲعری بارس منٛز کرو یِمن سۭتۍ کتھ باتھ، یِہُنٛد باقٕے یُس یِہُنٛد سلسلہ وارثیہ چھُ، اتھ بارس منٛز کرو کتھ باتھ۔ انشاء اللہ الرحمن، اُمید چھِ زِ میانٮ۪ن شائقیٖنن، گفٹ آف صوفیت کٮ۪ن شائقیٖنن یی أزیُک یہِ سون مایہِ بوٚرُت اکھ تحفہٕ بیٚیہِ قبوٗل۔ تہٕ اُمید چھِ زِ کہِ بہٕ چھُس زیادٕ پہن آسان مےٚ شائقیٖن ناراض تہِ گژھان، بہٕ چھُس نہٕ یِمن کومنٹسن جواب دِوان کِہیٖنۍ۔ تتھ چھُ مین وجہ اکھ حظ، کومنٹ چھِو تُہۍ دِوان حظ اَسہِ، مگر تتھ کومنٹس منٛز چھِنہٕ باؤنڈریز آسان کِہیٖنۍ۔ سُہ چھُ آسان وِدآوُٹ باؤنڈریز، یعنی کہِ کتھ گٔژھ آسٕنۍ سۄ یتھ منٛز جواب ہٮ۪کہو أسۍ دِتھ۔ دوٚیِم کتھ چھِ بیٛاکھ چیٖز، کومنٹ ییٚمہِ وِزِ تہِ کٔرِو، اَسہِ سۭتۍ کومنٹ کٔرِو، أسۍ دِمو جواب تُہنٛدٮ۪ن کومنٹن۔ دِوان تہِ چھِ حظ، سٲنۍ ایڈیٹر صٲب تہِ چھِ دِوان، باقٕے یِم تہِ سٲنۍ چھِ، تِم چھِ سانٮ۪ن کومنٹسن جواب دِوان۔ مگر تتھ چیٖزس چھِ أسۍ جواب دِوان کہِ یُس لیجِبل آسہِ۔ تہٕ انشاء اللہ الرحمن، أسۍ تہِ تھاوو پننہِ طرفہٕ، چھِ أسۍ ہر وقتہٕ یہِ کوٗشِش کران کہِ أسۍ سُدھارو، اگر اَسہِ تامَتھ کینٛہہ آسہِ غلطی تہِ آسان کینٛہہ گژھان۔ کیٛازِ اِنسان چھُ ہذا بشر، ووٚن رسوٗلِ پاک صلی اللہ علیہ وسلم، تابحال سٲنۍ چھَنہٕ کَتھٕے۔ تہٕ أسۍ تہِ چھِ بشریت کِس مُقامَس پٮ۪ٹھ، اَسہِ منٛز ہٮ۪کَن کینٛہہ غلطی گٔژھِتھ، واریاہ غلطی ہٮ۪کَن گٔژھِتھ۔ تہٕ مگر مقصد چھُ سون صرف یُتُے کہِ أسۍ واتناوو تۄہہِ نِش راہِ حقٕچ کَتھ۔ باقٕے أسۍ کَرو وۄنۍ مُلاقاتُک سلسلہٕ جٲری۔ بہٕ دِمہٕ دعوت حمزہ شاہ صٲبَس زِ تِم یِن اَسہِ سۭتۍ، أسۍ کَرو گُفتہٕ شُنیٖد، أسۍ کَرو کَتھ باتُک سلسلہٕ، کَرو أسۍ سٹارٹ۔ تہٕ سانہِ طرفہٕ بیٚیہِ تہِ چھُس بہٕ اَکہِ لَٹہِ وَنان، بیٚیہِ تہِ چھُس بہٕ اَکہِ لَٹہِ حظ وَنان کہِ سٲنۍ یۄس یہِ چینل چھِ، یَتھ أسۍ زَن ناو چھُ گفٹ آف صوفیت، یہِ کٔرِو تُہۍ سبسکرایب، تاکہِ latest informations، latest interviews، latest topics، اَسہِ چھُ انشاء اللہ الرحمن بیٛاکھ اَکھ سیٖریٖز ویری سوٗن کَرٕنۍ حظ چالوٗ کہِ أسۍ کَرو اَکھ کلاس حظ یُس اَڑِ گٲنٛٹُک روزِ۔ سُہ روزِ پرٛٮ۪تھ آتھوار آسہِ سُہ آسان، پرٛٮ۪تھ آتھوار دۄہ ہفتس منٛز آسہِ اکھ اکھ سپیچ آسان، یتھ منٛز ڈِفرنٹ ڈِسکسرز آسان، ڈِسکشن آسہِ آسان۔ سُہ کرو أسۍ انشاء اللہ الرحمن ییٚتھۍ سۭتۍ سۭتۍ چالوٗ۔ انشاء اللہ الرحمن اُمید چھِ کہِ تۄہہِ یِیو سُہ تہِ پسنٛد۔ تہٕ أسۍ کرو حظ مُلاقاتُک یہِ سٹارٹ۔ حضرت محمد حمزہ شاہ صٲب، سٲنِس یَتھ اَکھ شخصیت اَکھ پروگرامَس منٛز، یُس یہِ سون اَکھ شخصیت اَکھ مُلاقاتُک پروگرام اَسہِ چَلان چھُ، اَتھ منٛز چھُ سانہِ طرفہٕ، سانہِ ٹیٖم کہِ طرفہٕ، خاص کر سٲنۍ کیمرا مین مُدثر صٲب، سٲنۍ ایڈوایزر عبدالحمید شیخ صٲب، خاموش صٲب، یِہِنٛدِ طرفہٕ چھُ تۄہہِ مایہِ بوٚرُت استقبال حظ۔ تہٕ أسۍ کَرو پننہِ ییٚمہِ پروگرامُک معیار مُطٲبِق ییٖژاہن اَسہِ تامَتھ، تۄہہِ تامَتھ یا تۄہہِ نِش رَٹو أسۍ کینٛہہ اِنفارمیشَن تہٕ سانہِ تھرٛوٗ واتہِ سٲنِس یَتھ، یِم اَسہِ سۭتۍ یار دوس برادٔری یِم تصوفٕکۍ یِم عاشق چھِ، تِمَن تام واتہِ تُہٕنٛز کَتھ باتھ۔ تہٕ یہِ سلسلہٕ چھُ اَسہِ جٲری تھاوُن تہٕ یہِ سلسلہٕ روزِ انشاء اللہ الرحمن پکان۔ فی الحال گۄڈٕنِچ کَتھ چھِ زِ محمد حمزہ شاہ صٲب چھُ تۄہہِ اسمِ شریٖف۔ جناب۔ یُس یہِ تُہۍ چھِو روٗدمٕتۍ شٲعری سۭتۍ تہِ وابستگی۔ جناب۔ تہٕ ماشاء اللہ یَتھ تصوفَس تہِ چھِو تُہۍ لول بَران حظ۔ بِلکُل، بِلکُل۔ اَتھ بارَس منٛز ؤنۍ تو تُہۍ کہِ وٕنکیٚس چھِ تُہٕنٛز وٲنٛس 60 ٹُو 65 ؤری آسہِ انشاء اللہ الرحمن۔ 65، 65۔ تہٕ کسب چھُ تُہُنٛد حظ، اَتھٕ کٲم چھُو تُہۍ، شال دوزی ہٕنٛز کٲم حظ کران۔ تہٕ بہٕ کران چھُس یہِ مۄختصر اَمہِ موٗجوٗب بیان کہِ أسۍ یِمہو پننہِ کتھِ پٮ۪ٹھ، یۄس اَسہِ مین کتھ چھِ۔ تہٕ تھوڑا رژھ کھنٛڈ ؤنۍ تو تُہۍ پنُن یہِ شٲعری ہُنٛد شوق کِتھ پٲٹھۍ گوٚو؟ تُہُنٛد ماحول کیٛاہ اوس حظ گریُک؟ تہٕ تُہُنٛد مُرشِد پاک کٕم ٲسۍ، یِمو یہِ تۄہہِ وَتھ ہٲو، یہِ ؤنۍ تو تُہۍ پننہِ زبٲنۍ سۭتۍ حظ۔ نگاہِ عشق کی مستی میں وہی اول، وہی آخر، بالکل۔ وہی ظاہر، وہی باطن۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم۔ بہٕ چھُس گۄڈٕنٮ۪تھ اکھ ناچیٖز نفر اکھ، اَن پَڑھ نفر اکھ، قرآن شریٖف چھُم نہٕ پوٚرمُت کینٛہہ۔ بہٕ چھُس دِل کیو گہرایو سۭتۍ، پرو سۭتۍ ظفر صٲبُن بیٚیہِ أمۍ سٕنٛدِ ٹیٖمُک شُکریہ کران۔ یِم وٲتۍ یَتھ پَتھ ورگہٕ، یَتھ کٔنٛڈۍ پَتھرِ منٛز، دوٗر کوٚرُکھ سفر، تکلیٖف کوٚرُکھ برداشت، یوٚتَتھ وٲتۍ۔ اگر دُنیٲیی کوتاہ تہِ اَتھ منٛز نفع آسہِ، مگر توتہِ چھُو تُہۍ لولہِ نبی، تُہۍ چھِو لولہِ نبیَس سَگ دِوان۔ ماشاء اللہ، مہربٲنی تُہنٛز۔ تۄہہِ گژھِ نبی رٲضۍ روزُن۔ آمیٖن، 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 آمیٖن۔ کیٛازِ یہِ کَتھ چھُو تُہۍ برونٛٹھ پَکناوان یَتھ مادٕ پرست وقتَس منٛز وٕنکیٚنَس، یَتھ یہِ ہسا جلد بٲزی وقتَس منٛز، تُہۍ چھِو اَتھ سَگ دِوان، تُہۍ دِیِو سَگ میون رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ آمیٖن، آمیٖن، آمیٖن۔ اَتہِ اورٕ کیٛاہ ٲسِو تُہۍ حُکُم کران؟ مےٚ ؤنِو تُہۍ یُس آ، بہٕ حظ کَرٕ عرض۔ بہٕ حظ اوسُس بچپن پٮ۪ٹھ، ییٚلہِ بہٕ یہِ ہسا یہِ اظہار فِکرِ پیوس، تِمن دۄہن اوسُس بہٕ گۄڈَے لیکھان، یہِ ٹوٗٹے پھوٗٹے شعر اوسُس بہٕ، پیٖر ویٖر ٲس نہٕ مےٚ پتہ کِہیٖنۍ۔ تہٕ مےٚ چھُ ذہنس منٛز یِوان، مےٚ چھِ واریاہ تِمن دۄہن لیکھمٕتۍ شعر، مگر پتہٕ ییٚلہِ بہٕ یہِ ہسا وٕنکیٚنس تِمن شعرن کُن نظر چھُس ترٛاوان، تہٕ بہٕ چھُس تھوڑا شرمنٛد گژھان، بہٕ کیٛاہ، مگر یہِ اوس ازلے گۄڈَے۔ بیٚیہِ اوسُس بہٕ کران کٲم، ییٚتٮ۪تھ یہِ محفلِ سماع اوس آسان، توٚتَتھ اوسُس بہٕ گژھان۔ گۄڈٕنِچ کَتھ چھِ ییٚتہِ تُہُنٛد یُس زایُن چھُ، یُس زایُن چھُ، یعنی کہِ یَتھ خاندانَس منٛز اوس۔ آ، بہٕ چھُس بلکہِ ییٚتی ژٕنرَر گامَس منٛزٕے زامُت تہِ، بِہِتھ تہِ، بَسان تہِ وٕنِس تام اِنشاءاللہ۔ اچھا، اچھا۔ آ، یہِ ماحول، یُس یہِ شٲعری ہُنٛد ماحول یا یہِ تصوفُک ماحول اوسا تُہٕنٛدِس گَرَس منٛز حظ؟ مےٚ حظ اوس بٕڈِ بَب، تٔمِس اوس ناو علی محمد شاہ، سُہ تہِ اوس اَتھ سۭتۍ تھاوان وابستہٕ۔ پَتہٕ اوس مےٚ فادر غلام نبی شاہ، سُہ تہِ اوس آسان، مگر تِمن ٲسۍ بیٛاکھ لٲن۔ تِمن ٲس نہٕ یہِ قلندری لٲن، مگر ٲسۍ یَتھ سۭتۍ۔ ترٛیش توٚبرُک ٲسۍ پَکناوان۔ پَتہٕ اوس مےٚ پیٚتٕر ثناء اللہ شاہ، سُہ اوس محفلِ سماع بوزان، سُہ تہِ اوس اَتھ سۭتۍ۔ تِم گُزرے تہٕ تَمہِ پَتہٕ گوس بہٕ اَتھ سۭتۍ۔ تہٕ مےٚ حظ گوٚو وجہ، بہٕ حظ اوسُس، اَکہِ دۄہ اوس مےٚ أمۍ سٕے پیٚترَس محفلِ سماع، ثناء اللہ شاہَس۔ تہٕ بہٕ حظ اوسُس تِمَن دۄہَن زبردست یہِ ہسا دَپان، یہِ چھُ شرک، یہِ چھُ کیٛاہ تام، یہِ اوسُس بے خبر۔ تہٕ مےٚ حظ تُلۍ نفر زٕ ژور، لونٛڈٕ زٕ ترٛےٚ سۭتۍ تہٕ گوس بہٕ اور۔ اَتہِ وُچھ مےٚ لۄکُٹ لونٛڈا اَکھ بِہِتھ تہٕ کوٗنٛجَس منٛز، بہٕ وَنَے ژھوٚٹ ژھوٚٹ۔ بِلکُل۔ کوٗنٛجَس منٛز اوس لونٛڈا اَکھ بِہِتھ، تٔمِس اوس نہٕ ریش ویش کِہیٖنۍ۔ یہِ پیٚتٕر میون وُچھ مےٚ أمِس تَموکھ بَران، ہُہ اوس چٮ۪وان۔ اچھا۔ تہٕ گٮ۪وَن وٲلۍ ٲسۍ گٮ۪وان۔ مےٚ حظ گوٚو یہِ زبردست۔ مےٚ دوٚپ، ہے، یہِ کیٛاہ قٕصہ چھُ؟ یُس یہِ اوس، یہِ لۄکُٹ اَتٮ۪تھ یہِ لونٛڈا، أمۍ حظ ترٛٲو مےٚ نظر، بہٕ چھُس تٔمِس یورٕ وٕچھان، یہِ چھُ اورٕ وٕچھان۔ أمۍ حظ ہوو مےٚ اَتھٕ سۭتۍ، اوٚنٛگجہِ سۭتۍ یِتھ پٲٹھۍ۔ بہٕ حظ ووٚتھُس تھوٚد تہٕ بہٕ گوس تٔمِس، مگر شرارتَس منٛز۔ یہِ حظ ووٚتھ مےٚ، دوٚپُن، وَن سا سِپرٕ پَتہٕ کیٛاہ چھُ؟ بہٕ حظ چھُس وَنان، مےٚ دوٚپمَس، سِپرٕ پَتہٕ چھُ أکۍ اَکہِ گیرٕ۔ اَکہِ دۄہ وۄنۍ ہے ژےٚ اوٚنُتھ بیٚیہِ سُے واپَس۔ سُہ چھُ واپَس، یہِ چھُ پَتھ کُن گوٚو، یہِ چھُنہٕ اَنُن۔ ژٕ وَن سِپرٕ پَتہٕ کیٛاہ چھُ؟ مےٚ دوٚپ، سِپرٕ پَتہٕ چھُنہٕ کِہیٖنۍ۔ دوٚپُن، تیٚلہِ چھُ قیامت مۄکلے، تیٚلہِ ژٕ کیٛاہ وَنان یہِ؟ ہے، بہٕ حظ کوٚرُس، مےٚ حظ کٔر کٲم، بہٕ اوسُس یورٕ سُہ، مگر بہٕ گوس اَتھ زَنَس منٛز، ہے، یہِ کیٛاہ قٕصہ چھُ؟ بہرحال ووتُس بہٕ گَرٕ، بہٕ آس رُت یُتُے ژٔلِتھ، صُبحن حظ دوریوس بہٕ أمِس۔ یہِ اوس اورٕ یورٕ اَپٲرۍ، مےٚ کوٚر تلاش تہٕ لوٚگُس بہٕ أمِس سۭتۍ یہِ کَرنہِ کٲم۔ پَتہٕ حظ اوسُس بہٕ، تٔمِس اوس، سُہ حظ اوس ؤرپَچ بَسان، تٔمِس اوس عبداللہ ڈار وَنان، تخلص اوسُس عرفِ داغ۔ أمِس سۭتۍ اوسُس بہٕ تقریٖباً پَکان 25 ؤرِیَن۔ اہن حظ۔ کٔژَن ؤرِیَن؟ اہن حظ۔ 25 ؤرِیَن۔ أمِس سۭتۍ سپدیا بیعت تۄہہِ؟ اہن حظ، اہن حظ، بیعت حظ۔ بِلکُل۔ اَمہِ پَتہٕ حظ گٔے دٔلیٖل، اَمہِ پَتہٕ یِمَن 25 ؤرِیَن منٛز روٗد مےٚ بیٛاکھ اَتٮ۪تھ، یہِ چھُ اَکھ راز اَکھ۔ اَتٮ۪تھ مِثال مےٚ دوٚپ، أمِس نِش ٲس نہٕ قلبٕچ دٔلیٖلہ کینٛہہ، یہِ اوس یَتھ سۭتۍ سِلسِلہِ وارثیَس سۭتۍ تخلُص تھاوان۔ پَتہٕ حظ کٔر مےٚ کٲم، پَتہٕ حظ ووتُس بہٕ ژارِ شریٖف تہِ نثار احمد دِلدار۔ نثار احمد متوٗ دِلدار صٲبَس نِش تہِ گوس بہٕ۔ یِمَن 50 ؤرِیَن منٛز روٗد مےٚ ییٚمِس سۭتۍ تہِ کنیکشن، ہور تہِ گژھان تہٕ ہور تہِ گژھان۔ مطمئن ٲسوا سپدان کِنہٕ نہ؟ مطمئن، انشاءاللہ مطمئن، مطمئن، مطمئن۔ نہ، بہٕ چھُس دَپان، اگر تۄہہِ نثار صٲبَس نِش پیوٚو گژھُن، ییٚمِس نِش پیوٚو گژھُن، اَمہِ وِزِ ٲسوا تُہۍ مطمئن گژھان؟ ظفر صٲب، بہٕ حظ وَنَے ژےٚ کَتھ۔ یہِ حظ چھُ اِنسان، یہِ حظ چھُ ظفر اوسمُت، یہِ حظ اُردو شٲعر کُس حظ ظفر صٲب۔ بہادر شاہ ظفر۔ بہادر شاہ ظفر۔ تٔمۍ چھُ دوٚپمُت، "میں ظفر راستے میں خاموش رہا، لینے والے نے میرا ہنر لے لیا۔" اچھا، اچھا۔ لینے والے نے، یہِ چھُنہٕ، پیٖر چھُنہٕ طٲلبَس پَتہٕ یہِ ہسا پَرناوان الف زبر آ، بے زبر با، ہُہ یہِ، بیٚیہِ یہِ بَنہِ یہِ دٔلیٖل۔ اَتہِ چھِ زبان خاموش۔ یہِ چھُ، اگر طٲلب آسہِ، طٲلب چھُ وَنان طلبگارَس، أمِس گژھِ کٔشِش آسٕنۍ۔ مسلہٕ چھُ یہِ شٲعری تھاوان تۄہہِ پَتہٕ جٲری حظ۔ بہٕ گۄڈٕ یہِ شٲعری اوس کران، تَتھ پٮ۪ٹھ اوس نہٕ، سُہ اوس نہٕ کُنہِ، تَتھ اوس نہٕ ماٹھٕے کانٛہہ، تَتھ اوس نہٕ ماٹھ کِہیٖنۍ۔ تہٕ مگر یہِ تہِ اوس گژھان اورَے، عقلی علمی اوس نہٕ یہِ کینٛہہ۔ تَمہِ پَتہٕ ییٚلہِ بہٕ پَتہٕ فِکرِ، ییٚلہِ بہٕ پَتہٕ فنا فِشَکَس منٛز گوس، پَتہٕ کھوٚت مےٚ اورٕ یہِ دٔلیٖل۔ تہٕ یہِ تھوڑا ڈِفاین، کیٛاہ فنا فِشَکَس منٛز حظ گٔیوٕ تُہۍ؟ فنا فِشَک گوٚو شیخَس پَتہٕ فنا، پیٖرَس پٮ۪ٹھ فنا۔ یعنی کہِ یُس تۄہہِ مُرشِدَس سۭتۍ، مُرشِدَس سۭتۍ کیٛاہ چھُ؟ وٕچھ حظ، اَتہِ کَرٕ بہٕ عرض یِتھ پٲٹھۍ۔ گۄڈٕنٮ۪تھ چھُ مول موج تہِ چھُ أمِس بَچَس، چھِ حظ؟ بِلکُل۔ رہبر تہِ چھُس۔ مٲلِس ماجہِ ہِنٛدِ کھۄتہٕ تھوٚد درجہٕ دیُت شیخ نوٗر الدیٖن ولی علمدارن رہبرس۔ کیٛازِ؟ مول موج چھُ أمِس بچس تعلیٖم پرناوان، خانٛدر کران، یہِ ہسا بٮ۪مار گژھِ، تتھ واتان، سٲرسٕے واتان چھِ سُہ حظ۔ مگر یہِ مول موج چھُ أمِس کران کٲم، یہِ چھُ أمِس ذہنس منٛز بران اکھ دٔلیٖل اکھ، ییٚمہِ دٔلیٖل سۭتۍ یہِ تباہ چھُ آسان گوٚمُت۔ تہِ چھَنہٕ مٲلِس ماجہِ پتہ کینٛہہ بہٕ کیٛاہ چھُس أمِس وَنان۔ سُہ چھُ ہمدردی سۭتۍ أمِس کران، وٕچھ کیٛاہ چھُس وَنان۔ ہو، یہِ نا ہُمِس بچس سۭتۍ پکان کیٛاہ چھِ آوارٕ، أمِس سۭتۍ ما پکھ۔ ہے، یہِ نا ہُمِس کورِ سۭتۍ خانٛدر کرکھ، ہے، سۄ چھِ بیٚکہِ آیہِ، أسۍ حظ چھِ تھدِ خاندانٕکۍ، أسۍ حظ چھِ پیٖرزادہ، ہے، یہِ نہ چھُنہٕ کرُن۔ ہے، یہِ نہ ییٚمِس ہمسایہِ سُنٛد گژھکھ، ہے، یہِ حظ چھُ دُشمَن، أمۍ حظ چھُ اَسہِ یہِ اور نہ أسۍ گوٚبرا گژھان کِہیٖنۍ۔ أمۍ چھُ أمِس آسان یہِ بنوومُت ذہن اَکہِ قٕسمہٕ۔ پَتہٕ ییٚمہِ ساتہٕ یہِ پیٖرَس نِش چھُ گژھان، رہبر گوٚو سُہ، یُس زبا زانہِ کَرُن۔ پیٖر گوٚو سُہ، یُس زبا زانہِ کَرُن۔ بِلکُل۔ وٕچھ حظ، بہٕ حظ وَنَے ژےٚ کَتھ۔ گۄڈٕنٮ۪تھ ییٚلہِ کَٹھ چھُ آسان، کَٹھ حظ، کَٹھ۔ بِلکُل۔ کَٹھ چھُ کَران میں، میں۔ چھِ حظ کَران؟ پَتہٕ ییٚلہِ أمِس بَستہٕ چھِ والان، اَتھ بَستہِ چھِ کٔہۍ کَڑان۔ چھِ حظ؟ بِلکُل۔ پَتہٕ چھُ یہِ، تَتھ چھِ رُباب وَنان، تَتھ پٮ۪ٹھ چھُ اَتھ پَتہٕ چَسپان کَران۔ پَتہٕ ییٚلہِ اَتھ زیٖر چھُ دِوان، یہِ چھُ کَران تُم تُم۔ گۄڈٕ کیٛاہ چھُ کَران؟ میں۔ تَمہِ پَتہٕ چھُ یہِ تُم تُم کَران۔ ییٚمہِ ساتہٕ یہِ طٲلب چھُ رہبرَس نِش یِوان، یہِ چھُ کَران میں میں۔ یہِ چھُ کَران میں میں۔ اَمہِ پَتہٕ گژھِ رہبرَس حُکمہٕ اشراق آسٕنۍ۔ کَس ذبح چھُ کَران حُکمہٕ اشراقہِ سۭتۍ۔ ییٚمہِ اشراقہِ سۭتۍ چھُنہٕ ذبح گژھان، تَتھ گژھِ حُکمہٕ اشراق آسٕنۍ۔ اَتہِ کَرٕ بہٕ عرض یِتھ پٲٹھۍ، حضرت اسماعیل علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ تٔمۍ سٕنٛدِس بابَس خٲبۍ مٔنٛزۍ آو، یہِ کَرُن سا ژٕ قۄربان۔ ہے؟ بِلکُل۔ تٔمۍ ووٚن نیٚچوِس، دوٚپُس، مےٚ ہا آو خٲبۍ منٛز یِتھ پٲٹھۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ، مےٚ ہا چھُکھ ژٕ کَرُن راہِ حقَس منٛز قۄربان۔ تٔمۍ دوٚپنَس، ژےٚ کِتھ پٲٹھۍ بوٗزُتھ یہِ دٔلیٖل؟ دوٚپنَس، مےٚ آو خواب، مےٚ وٕچھ در خوابَس منٛز یہِ دٔلیٖل۔ أمِس ووٚتھ یہِ نیٚچوٗ، دوٚپنَس، ہے، بہٕ وَنَے ژےٚ کَتھ، ژٕ چھُکھ مےٚ بَب، بہٕ چھُسے ژےٚ اولاد، بہٕ ہا چھُسے ژےٚ فِدا کھۄرَن۔ مگر یُس ژےٚ یہِ خواب چھُ، ژےٚ چھِ نِندٕر ٲسمٕژ، ژٕ چھُکھ اوسمُت غفلتَس منٛز۔ صحیح، صحیح۔ ژٕ حظ چھُکھ اوسمُت غفلتَس منٛز۔ اگر ژٕ وۄنۍ یہِ، بہٕ پھٕٹراوَے ژےٚ یہِ خواب، بہٕ مانَے نہٕ ژےٚ یہِ، مگر بہٕ چھُسے ژےٚ اولاد۔ تہٕ اولاد حِسابَس منٛز چھُسے بہٕ ژےٚ تیار، نہ کہِ خوابہٕ کِس حِسابَس منٛز۔ أمِس یُتھُے شرٛاکھ چھِ یِوان، أمِس چھُ شرٛاکھٕے وَسان۔ ییٚلہِ سُہ کَنہِ پٮ۪ٹھ آیہِ ترٛاونہٕ، کَنہِ گٔے ٹُکرٕ۔ بِلکُل۔ مگر حلقۂ نازنیٖنَس ؤژھ نہٕ شرٛاکھ کِہیٖنۍ۔ بِلکُل۔ گوٚو، یہِ ٲس نہٕ حُکمٕچ شرٛاکھ کینٛہہ۔ اَمہِ سۭتۍ ہیوٚک نہٕ ذبح گٔژھِتھ کِہیٖنۍ۔ بِلکُل۔ رہبرَس گژھِ حُکمٕچ شرٛاکھ آسٕنۍ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ یہِ چھُ أمِس طٲلبَس پَتہٕ ذبح کَران، پَتہٕ کیٛاہ کَرِ أمِس ذبح؟ پَتہٕ چھُ أمِس یِتھَے پٲٹھۍ یہِ میں میں کَران ختم، بہٕ بہٕ۔ یہِ چھُ پَتہٕ وَنناوان تُم تُم۔ حمزہ صٲب، اکھ رہبر یُس چھُ آسان، رہبرس تہٕ مُرشِدَس، یعنی کہِ طٲلبَس تہٕ مُرشِدَس درمیان چھُ گۄڈٕنیُک چیٖز اَکھ آسان، یہِ چھُ اِنسانَس ہاوان پَنُن وجوٗد۔ بِلکُل۔ ژٕ کَتہِ آکھ؟ بِلکُل۔ چھِ حظ ٹھیٖک؟ بِلکُل۔ اَتھ وجوٗدَس، یَتھ وجوٗدَس یہِ رہبر اَکہِ سایڈٕ کھڑا چھُ کران، بیٚیہِ سایڈٕ چھُ آسان یہِ مٲلۍ ماجہِ کھڑا کوٚرمُت۔ بِلکُل۔ اَکھ سایڈ چھُ مٲلِس ماجہِ ہُنٛد، بیٛاکھ چھُ رہبر سُنٛد۔ یِم چھِ دۄشوَے چیٖز۔ کیٛازِ؟ شیخ العالم شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ چھُ وَنان، "پیٖرٕے چھُم بَب تہٕ پیٖرٕے چھُم موجی، پیٖرٕے چھُم دۄن أچھَن گاش۔" گوٚو کہِ اَتٮ۪تھ چھُ گۄڈٕنِچ کَتھ بَب، بِلکُل۔ دوٚیِم چھُ مول تہٕ موج۔ بِلکُل۔ یہِ کَتھ جایہِ چھُ یُس یہِ رہبر، رہبرِ کٲمِل چھُ أمِس پٮ۪وان، أمِس طٲلبَس؟ بِلکُل۔ یہِ کَتٮ۪تھ چھُ أمِس گۄڈٕنٮ۪تھ ترٛاوان حظ؟ تہٕ یہِ کَتٮ۪تھ چھُ أمۍ سٕنٛز بُنیاد کَران کھڑا؟ طٲلبہٕ سٕنٛز۔ بِلکُل۔ پَتہٕ کَرو أسۍ، یُس اَسہِ وجوٗدٕچ کَتھ چھِ، ییٚتٮ۪تھ أسۍ آدمہٕ سُنٛد یُن چھُ۔ بِلکُل۔ سُہ چھُ پَتہٕ مٲلِس ماجہِ، مول موج تہٕ گۄڈٕ گوٚو طٲلب حظ۔ بِلکُل، بِلکُل۔ اَتٮ۪تھ یہِ کٔرۍتو وۄنۍ تُہۍ پنٛنہِ حِسابہٕ پانہٕ وٕچھ حظ، وضاحت۔ بہٕ حظ وَنَے ژےٚ کَتھ۔ وارث پاک رحمتہ اللہ علیہ تٔمۍ فرموو، دوٚپُن، یُس ہسا یہِ اُمت چھُ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، یِمن ہسا چھُ وٲنٛس کم۔ یِمن ؤنِو سا سۄ کتھا، یۄس یِمن جلدی سمجھ ترِ۔ یۄس یِمن جلدی سمجھ یی۔ اگر ہسا یِم ہُمن قصباتن لاگو، قصبات، عشقس منٛز چھُنہٕ قصبات۔ عشقس منٛز چھُنہٕ قصبات کِہیٖنۍ۔ اگر ہسا یِم قصباتن لاگوکھ، اگر ہسا یِم دٔلیٖل، کیٛاہ پتہ چھُ، آز چھُ اِنسان، صُبحس کیٛاہ دٔلیٖل آسہِ۔ بِلکُل۔ یِمن ؤنِو سا سۄ کتھا یۄس اصل کتھا آسہِ، یۄس اینڈٕچ کتھا آسہِ۔ یہِ رہبر گژھِ أمِس طٲلبس سۄ کتھا ونٕنۍ، یُتھ أمِس گۄڈٕنیتھٕے سمجھ یی کہِ عشق کیٛاہ گوٚو۔ اہن حظ۔ فنا فی رسول کیٛاہ گوٚو، فنا فی شیخ کیٛاہ گوٚو۔ اہن حظ۔ چھُ حظ ٹھیٖک؟ بِلکُل۔ اَمہِ پتہٕ یۄس وۄنۍ أمِس یہِ کتھ دِیہِ، یہِ کیٛازِ دِیہِ نہٕ أمِس کتھ، تار دیُتمے گاڈٕ ہانزٕنۍ؟ احمد بٹوٲرۍ اوس طٲلبس ووٚنمُت، یَتھ أسۍ زیٖر بمس منٛز اوسُس ترٛوومُت، تار دیُتمے گاڈٕ ہانزٕنۍ۔ یہِ چھُنہٕ عربی پٲٹھۍ کرو منٛگو خۄدایَس، کٲشِر پٲٹھۍ تہِ ہٮ۪کوس ؤنِتھ۔ پیٖر یہِ وَنہِ، یۄس کتھا وَنہِ، سۄ چھِ زیٖر بم گژھِ۔ ییٚتٮ۪تھ لاگٮ۪س، یَتھ نِشانَس پٮ۪ٹھ دِیَس۔ یَتھ نِشانَس پٮ۪ٹھ دِیَس زیٖر بم، تَتی گژھِ أمِس کھڑا۔ ہُمِس طٲلبَس گژھِ زیٖر بمَس تصدیٖق گژھُن۔ ٹھیٖک۔ یہِ چھِ گۄڈٕنِچ کَتھ، سٹارٹٕچ کَتھ، أمِس قدم۔ أمِس ییٚلہِ تصدیٖق اَتھ گوٚو، اہن حظ۔ اَمہِ پَتہٕ ہیٚکہِ أمِس پَتہٕ رہبر برونٛٹھ پَکنٲیِتھ۔ یۄس یہِ برونٛٹھ پَکناونٕچ کَتھ ؤنۍ تۄہہِ کہِ یہِ چھِ رہبر سٕنٛز کَتھ حظ، کہِ یہِ چھِ رہبر سُنٛد نِشان حظ۔ بِلکُل۔ مگر وۄنۍ چھُ اَتٮ۪تھ ییٚمِس یہِ وجوٗد، ییٚمۍ یہِ کھڑا دیُت کٔرِتھ، بِلکُل۔ ییٚمِس یہِ آدمہٕ سُنٛد وجوٗد یہِ کھڑا دیُت، أسۍ کَرو آدمہٕ سٕنٛزٕے کَتھ۔ بِلکُل، بِلکُل۔ یُس اَسہِ پرٛزنٛٹ، یُس اَسہِ بٕتھِ کَنہِ چھُ۔ بِلکُل۔ أسۍ کَرو نہٕ پٔتمِس آدمہٕ سٕنٛز کَتھ کینٛہہ، أسۍ کَرو ییٚمہِ وجوٗدٕچ کَتھ۔ بِلکُل۔ اَمِچ بُنیاد، اَتھ بُنیادَس پٮ۪ٹھ کٔرۍتو تھوڑا تفسیٖر۔ آ، بہٕ کَرٕ عرض یہِ کَتٮ۪تھ کَرِ اَتھ تیار حظ؟ بہٕ حظ کَرٕ عرض یِتھ پٲٹھۍ۔ گۄڈٕنٮ۪تھ کَرو أسۍ ابتدا پٮ۪ٹھ۔ ییٚمہِ ساتہٕ کُن تہٕ کنزن اوس اکھ غٲبی خزانہٕ اکھ، یہِ اوس پردن تل۔ أمِس گوٚو عشق، عشقِ ہو اللہ گوٚو أمِس پٲدٕ پانسٕے۔ یہِ کٔمِس گوٚو حظ؟ أمِس یہِ کُن تہٕ کنزن یُس اوس، أتھۍ نوٗرُک ژوٚٹ اکھ۔ کُن تہٕ کنزنس کیٛاہ چھِ تشریح حظ؟ یہِ حظ چھُ غٲبی خزانہٕ اکھ۔ یہِ چھُ غٲبی خزانہٕ۔ ییٚمہِ ساتہٕ یہِ غٲبی خزانہٕ اوس، شیخ اللہ نوشہری ووٚن، کُن تہٕ کنزن آوے، پیوس محمد ناو۔ پیوس محمد ناوے۔ یہِ پَکان أسۍ برونٛٹھ برونٛٹھ پَتہٕ، اَمہِ پَتہٕ صوٗرتَن منٛز آوے۔ تہٕ اَمہِ پٮ۪ٹھ تُل أمۍ ییٚتہِ آگرٕچ دٔلیٖل چھُسَے بہٕ وَنان۔ اَمہِ پَتہٕ تُل أمۍ اَتھ پنٛنِس نوٗرَس نوٗر رَژھا اَکھ تہٕ کوٚرُن، تھوٚوُن یہِ ییٚمہِ سایڈٕ۔ یہِ چھِ گۄڈٕنِچ کَتھ۔ اَمہِ پَتہٕ وٕنہِ چھُنہٕ پَیی اَتھ نوٗرَس کیٛاہ چھُ کَرُن۔ اَمہِ پَتہٕ کٔرٕن کٲم، اَتھ نوٗرَس کٔرٕن کٲم، اَتھ نوٗرَس پٮ۪ٹھ بَنٲیِن، یہِ حظ یہِ روح، مُلکہِ ارواح بَنووُن اَتھ نوٗرَس۔ عالمِ ارواح۔ عالمِ ارواح، عالمِ ارواح۔ وۄنۍ چھُ بُزرگی اَتھ، بِلکُل، وۄنۍ چھُ، بِلکُل، بِلکُل۔ مےٚ چھُ تھوڑا ذہنَس منٛز عالمِ ارواح بَنووُن اَتھ۔ پَتہٕ کٔرٕن کٲم، پَتہٕ اوٚنُن دانہٕ اَکھ۔ یہِ اَکھ چیٖز، یُس یہِ عالمِ ارواح چھُ، یہِ آوا گۄڈَے بَناونہٕ کِنہٕ اَمہِ برونٛٹھ آو بیٚیہِ تہِ کینٛہہ بَناونہٕ؟ نہ، نہ، عرض بوز ژٕ، یہِ چھُ پَکان، یِم چھِ زٕ سایڈ پَکان، زٕ سایڈ پَکان۔ اَتھ ووٚن أمۍ زٕ سایڈ۔ پَتہٕ اوٚنُن اَکھ دانہٕ اَکھ، یَتھ وَنان چھُ کُنزدہ اوس دانَس ناو۔ اَتھ دانَس پٮ۪ٹھ کٔر أمۍ مُشاہدٕ۔ یہِ دانہٕ پھوٚٹ، اَمہِ منٛز درٛاو آب۔ مُشاہدٕ کٔمۍ کوٚر حظ؟ اللہ تعالیٰ ہن۔ ییٚتہِ آگرٕچ دٔلیٖل چھِ بہٕ وَنان، آگرٕچ۔ اَدٕ اَمہِ منٛز درٛاو آب۔ وجعلنا من الماء كل شيء حي۔ اَتھ آبَس بَنٲوٕن جانوَر ذات۔ کیٛاہ بَنٲوٕن؟ جانوَر ذات۔ ہُتھ نوٗرَس بَنٲوٕن عالمِ ارواح۔ بوٗزتھٕ حظ؟ پَتہٕ کَران کٲم، یُتھُے فرشتہٕ گٔے پٲدٕ، فرشتہٕ گٔے اظہار۔ اَتھ منٛز اوس حضرت جبریٖل اوس، حضرت عزازیٖل اوس، باقٕے ٲسۍ یِم اَمہِ ساتہٕ۔ حضرت عزازیٖل اوس ملائکن پٮ۪ٹھ وازٕ خان۔ پَتہٕ ووٚننکھ، تُہۍ کٔرِو سا کٲم، بَنوو أمۍ یہِ ژورِ چیٖز۔ آبہٕ نار، آب ترٛوونَس ہُے، یُس ہُمہِ منٛز درٛاو۔ کَمہِ منٛزٕ؟ دانہٕ منٛزٕ۔ سُے آب رَلوونَس۔ نار کُس ترٛوونَس سۭتۍ؟ عشقُک نار۔ میٚژ ترٛٲونَس سۭتۍ بجنے والی مٹی۔ یہِ تو یہِ أمۍ دوٚپ، اللہ تعالیٰ چھُ وَنان، مےٚ ہسا پیوٚو بَڑٕ دشوارٕے آدم بَناوُن۔ نَتہٕ کُن فیکُن اوس تٔمِس، مےٚ ہسا پیوٚو بَڑٕ دشوارٕے بَناوُن۔ اَمہِ پَتہٕ گٔے دٔلیٖل، اَمہِ پَتہٕ ترٛوو أمۍ اَتھ منٛز روح۔ کیٛاہ ترٛووُن؟ روح کَتھ بَنیو؟ نوٗرِ مصطفیٰ صلی اللہ علیہ وسلم۔ اہن حظ۔ ہُہ گوٚو نافرمان۔ عزازیٖل گوٚو نافرمان، أمۍ دوٚپ أمِس، ہے، بہٕ نہ سا ہٮ۪کہٕ نہٕ أمِس سجدٕ دِتھ کینٛہہ۔ أکِس کَتھِ آو مےٚ تھوڑا اَکھ فی رَژھ کھنٛڈ آیہِ مےٚ، کیٛازِ ناظریٖن تہِ گژھن پوٗرٕ پٲٹھۍ سَمجھِنۍ کہِ کَتھِ ہُنٛد معاملہٕ کیٛاہ چھُ۔ بِلکُل حظ، بِلکُل حظ۔ رب العزتن چھُ پننِس پانس اکھ شرف اکھ دیُتمُت۔ بہٕ ہسا چھُس سمیع البصیر۔ بِلکُل۔ یعنی کہِ وٕچھوُن تہٕ بوزوُن۔ بے شک۔ اتھ چھا شک کانٛہہ؟ یہِ چھُ قرآنِ مجیٖد۔ بے شک۔ یُس تۄہہِ اوٚتامَتھ کتھ ؤنوٕ، أمۍ کٔر اتھ مُشاہدٕ۔ یہِ اوس نہٕ آلریڈی أمی بنوومُت، یہِ کتھ چیٖزس کرِ مُشاہدٕ؟ آ، وۄنۍ بہٕ وَنہٕ ژےٚ کَتھ۔ دوٚیِم کَتھ چھِ، أتھۍ سۭتۍ ووٚنوٕ تۄہہِ کہِ بیٛاکھ کَتھ اَکھ، کہِ خۄداینٕے بنوو آدم۔ یہِ چھا پٔرفیکٹ کَتھ کہِ خۄداینٕے بنوو آدم؟ نہ حظ، یہِ بنوو حضرت عزازیٖلن۔ پانہٕ یہِ ابلیٖسن لوٚد ہَنہِ ہَنہِ۔ یہِ چھُ حضرت عزازیٖلن بنوومُت، باقٕے فرشتہٕ ٲسۍ سۭتۍ۔ پتہٕ ییٚمہِ ساتہٕ أمِس کِبِر گوٚو، أمِس گٔے انٲیت پٲدٕ۔ اَمہِ پتہٕ گٔے دٔلیٖل، اَمہِ پتہٕ آو أمِس اَتھ کرنہٕ کٲم، اَتہِ آیہِ ژور عقلہٕ بناونہٕ۔ زٕ عقلہٕ آیہِ دِنہٕ شیطانس، زٕ عقلہٕ آیہِ روحس دِنہٕ۔ اچھا۔ ملکیت آیہِ زٕ بناونہٕ، اکھ ملکیت دِژٕکھ ہُمِس، اکھ ملکیت دِژٕکھ۔ گوٚو أمِس اَتہِ دُشمن کھڑا اَتنَسٕے۔ أمِس روحس چھا کانٛہہ سۄ باڈی کانٛہہ یَتھ أمِس عقل آیہِ دِنہٕ؟ یہِ کِتھ پٲٹھۍ آیہِ أمِس یہِ عقل اَتہِ دِنہٕ؟ گوٚو عقل یی دِنہٕ تٔتھۍ چیٖزَس یَتھ کانٛہہ وجوٗد آسہِ۔ وٕچھ حظ، روحس چھا وجوٗد حظ؟ یہِ کَتھ منٛز چھُ؟ روح کَتھ منٛز چھُ؟ تی چھُس مطلب، بہٕ چھُس روح ییٚمہِ ساتہٕ، عرض بہٕ، روح ییٚمہِ ساتہٕ اَتھ ڈھانچَس منٛز ژاو، أمِس بَنیو پَتہٕ وجوٗد یہِ۔ أمِس بَنیو نا وجوٗد یِہوٚے پَتہٕ۔ یہِ چھُنا مطلب، یہِ باڈی بَنے تٔمِس وجوٗد حظ۔ یہِ چھُ أتھۍ منٛز چھُنا۔ اوکے۔ وٕچھ حظ، یَتھ مکانَس منٛز آسو، کانٛہہ بِہِتھ آسہِ، تٔمِس بَنیو سُے مکان۔ ٹھیٖک حظ۔ چھَنا کَتھ؟ بِلکُل۔ اَمہِ پَتہٕ آیہِ ہُمِس آیہِ عقلِ خٲصی، عقلِ جُزوی دِنہٕ، ییٚمِس آیہِ عقلِ معنوی، عقلِ کُلی دِنہٕ، روحس۔ اَمہِ پَتہٕ گٔے ملکیت آیہِ زٕ بَناونہٕ، کثافت آو دِنہٕ عزازیٖلَس۔ أسۍ اَمہِ برونٛٹھ یہِ کَتھ، یہِ سِلسِلہٕ پَکناوو أسۍ یہِ برونٛٹھ۔ گۄڈٕ کٔرۍتو تُہۍ مےٚ یہِ عقلِ خٲصی، یہِ کیٛاہ چھُ؟ لفی خُسر، إن الإنسان لفی خُسر۔ إن الإنسان، بے شک چھُ اِنسان خسارَس منٛز۔ اَتٮ۪تھ بَنے ژور انفاس تہِ، اَتٮ۪تھ آو نفسِ امارہ دِنہٕ شیطانَس، نفسِ شیطان آو أمِس دِنہٕ، ییٚمِس آو دِنہٕ نفسِ لوامہ، نفسِ مطمئنہ۔ یُس نفسِ امارہ چھُ، یِہوٚے چھُ عقلِ خٲصی۔ اچھا۔ وٕچھ حظ، بہٕ وَنہٕ بیٚیہِ ژےٚ کَتھ۔ دَپان، یَتھ پارَس اِنسان مطمئن آسہِ، تَتھ پارَس چھُ أمِس خۄدایَتَس تحت۔ یَتھ پارَس منٛز یہِ ٹٮ۪نشَنَس منٛز آسہِ، ہے، ہُتھ کیٛاہ کَرٕ، یَتھ کیٛاہ کَرٕ، تَتھ کیٛاہ کَرٕ، یہِ شیطان سٕنٛدِس کنٹرولَس منٛز، یَتھ پارَس منٛز أمِس سکوٗن آسہِ کِہیٖنۍ۔ أمِس آو مُقدر گۄڈَے بَناونہٕ، ژٕ کوتاہ کھٮ۪کھ، کیٛاہ کَرَکھ، کیٛاہ، أمِس آو الست بربکم وَننہٕ، ژٕ وَن، ژٕ کَر میٛٲنۍ عبادت، باقٕے چون کھٮ۪ن چٮ۪ن کانٛہہ چیٖز آسہِ، یہِ دِمہٕ بہٕ، یہِ آو أمِس تحریٖر بَناونہٕ۔ اگر یہِ وۄنۍ حلال طریٖقہٕ سکوٗنَس منٛز بیٚہہِ، أمِس یہِ مُقدر آسہِ، تی واتٮ۪س۔ اگر یہِ تھپہٕ کَرِ، اَپٲرۍ یَپٲرۍ کَرِ، أمِس واتہِ تیُتُے۔ نہ اَمہِ علاوٕ نہ زیادٕ۔ ییٚمہِ وِزِ اَسہِ اوٚتامَتھ کٔر اَسہِ کَتھ حظ کہِ آدمہٕ سٕنٛدِس وجوٗدَس منٛز آو یِم چیٖز حظ ترٛاونہٕ۔ بِلکُل۔ اَتھ منٛز شک حظ۔ بِلکُل۔ یِم آیہِ زٕ چیٖز ترٛاونہٕ یِتھ پٲٹھۍ، زٕ چیٖز آیہِ یِتھ پٲٹھۍ ترٛاونہٕ۔ یا وۄنۍ روح ترٛاونہٕ برونٛٹھ کِنہٕ روح پَتہٕ ترٛاونہٕ؟ ییٚمِس منٛز روح آو ترٛاونہٕ گۄڈٕ۔ نہ حظ، ییٚمہِ ساتہٕ تٔمِس اگرے تۄہہِ اوٚتامَتھ ؤنِو اَکھ کَتھ اَکھ کہِ اَکھ خاص نوٗر اَکھ آو أکِس آدمَس منٛز اِنسٹال کرنہٕ، بِلکُل۔ یا آو أمِس منٛز ترٛاونہٕ۔ بِلکُل۔ یَتھ تۄہہِ ووٚنوٕ نوٗرِ محمد۔ بِلکُل۔ یہِ ہسا اوس خاص نوٗر۔ خاص نوٗر۔ خاص نوٗر۔ بِلکُل۔ اَتھ خاص نوٗرَس کیٛازِ کَرِ ہے یہِ، اَتھ منٛز ترٛاوِ ہے یہِ کثافت تہِ، اَتھ منٛز ترٛاوِ ہے یہِ لطافت تہِ؟ وٕچھ حظ، أمِس اگر نہٕ یہِ دُشمَن کھڑا اَتہِ گژھِ، أمِس نہٕ اگر نہ، کَتھ بوٗزِو تُہۍ پوٗرٕ پٲٹھۍ، مطلب مےٚ چھَنہٕ شاید تَگان حظ کَتھ وَنٕنۍ کینٛہہ۔ یہِ اوس نا خاص نوٗر حظ گۄڈٕنٮ۪تھٕے۔ بِلکُل، بِلکُل۔ اَتھ خاصَس کیٛازِ ترٛوو أمۍ ڈُپلِکیٹ سۭتۍ؟ آ، وٕچھ حظ، بہٕ وَنَے ژےٚ کَتھ۔ یوٚتانۍ نہٕ اَپوزِشَن آسہِ، یوٚتانۍ نہٕ وِلین آسہِ، توٚتانۍ ہیٚکہِ نہٕ ہیٖرو پارٹ کٔرِتھ کِہیٖنۍ۔ یوٚتانۍ نہٕ ڈُپلِکیٹ آسہِ، آرجِنَل ہٮ۪کو نہٕ پَشٲنِتھ کِہیٖنۍ۔ ٹھیٖک۔ چھا ٹھیٖک؟ یوٚتانۍ نہٕ گۄناہ آسہِ، رحمت آسہِ ہے نہٕ تیٚلہِ کِہیٖنۍ۔ رحمت آیہِ تیٚلی بَناونہٕ۔ یہِ آو أتی بَناونہٕ، ییٚمہِ ساتہٕ یہِ انٲیت أمِس گٔیہِ پٲدٕ، یہِ گوٚو نافرمان۔ أمِس ٲس نہٕ پَتہ یہِ مےٚ کَتھ چھُ سجدٕ کَرُن۔ أمِس گٔے راے، مےٚ چھُ مے سجدٕ کَرُن۔ سۄے تَمہِ جایہِ، سۄ خبر چھے نہٕ ملکن تہِ۔ یہِ چھُ کٔمۍ تام شٲعرن ووٚنمُت۔ أمِس، یہِ گوٚو غٲفِل، أمِس چھَنہٕ پَیی مےٚ کَتھ چھُ سجدٕ کَرُن۔ اگر أمِس پَتہ گژھِ ہے مےٚ کَتھ چھُ سجدٕ کَرُن، تیٚلہِ گژھِ ہے نہٕ أمِس کِبِر کِہیٖنۍ۔ تَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ کھڑا گوٚو، یہِ وجوٗد گوٚو کھڑا، اللہ تعالیٰ ووٚن أمِس، "بہٕ ہسا ترٛاوَتھ وۄنۍ ژٕ زٔمیٖنَس منٛز۔" کیٛاہ ترٛاوٕ؟ أمۍ ترٛوو پَتہٕ یہِ جنتَس منٛز ترٛووُس۔ اوٚتَتھ تامَتھ، ییٚتٮ۪تھ وۄنۍ وجوٗد ییٚمۍ سُنٛد یہِ زٔمیٖنَس پٮ۪ٹھ ترٛاونہٕ برونٛٹھ وَنہٕ بہٕ بیٛاکھ اَکھ کَتھا اَکھ آیہِ مےٚ ذہنَس منٛز۔ ؤنِو۔ یُس یہِ أمِس منٛز یہِ عقل آے، عقل تہِ آیہِ أمِس اَکہِ حِسابہٕ۔ بِلکُل۔ ضروٗری کَتھ یہِ دِنہٕ عقل حظ۔ یہِ عقلہِ ہُنٛد یۄس یہِ پیدٲیِش یُس أمِس اَمیُک زایُن اوس اَمہِ عقلہِ ہُنٛد، یہِ اوسا گۄڈَے بَنیومُت؟ یُس أمِس منٛز چیٖز آو ترٛاونہٕ، رۄب چھُ فرماوان قرآنِ کریٖمَس منٛز کہِ مےٚ ہسا بنوو آدم، آدمہٕ سُنٛد وجوٗد بَڑٕ سپیشل پٲٹھۍ۔ لقد خلقنا الانسان پننِس صوٗرتس پٮ۪ٹھ۔ ہسا بنوو مےٚ سپیشل أکِس شکلہِ منٛز۔ پننِس صوٗرتس۔ یا تۄہہِ ووٚنوٕ وٕنی، والعصر ان الانسان لفی خسر۔ لفی خسر۔ ییٚتہِ کٔرٕو تۄہہِ، یہِ ہسا ترٛوو مےٚ خسارس منٛز۔ فی الحال چھِنہٕ اَسہِ خسارٕچ کَتھ، کٔر نہٕ اَسہِ وٕنہِ کَتھ۔ بِلکُل۔ وٕنہِ چھِ أسۍ تَتھ جایہِ، ییٚتٮ۪تھ وٕنہِ یہِ بناونٕے اوس۔ بِلکُل۔ ییٚتٮ۪تھ یہِ بناونٕے اوس۔ أسۍ گژھو تَمہِ منٛز، نیرو أسۍ نٮ۪بر، أسۍ اژو اِنسان سٕنٛدِس وجوٗدس منٛز۔ بِلکُل۔ ییٚتٮ۪تھ یہِ ماجہِ ہٕنٛدِس شِکمس منٛز یہِ بچہِ تیار گژھان چھُ۔ مےٚ ؤنۍ تو تُہۍ اَمِچ دٔلیٖل، یہِ کِتھ پٲٹھۍ چھُ بنان حظ اَتٮ۪تھ؟ آ، بہٕ وَنہٕ ژےٚ۔ وٕچھ حظ، بہٕ وَنَے ژےٚ۔ ہۄ چھِ اَکھ چیٖز، ہۄ چھِ دٔلیٖل حظ۔ یہِ چھُ قرآنَس منٛز آلریڈی ذِکر، یہِ تۄہہِ فرمووٕ، یہِ چھُ قرآن ذِکر فرماوان۔ اگر أسۍ وَنو، روح کَپٲرۍ ژاو تہٕ درٛاو کَپٲرۍ؟ فی الحال کَرو أسۍ ماجہِ ہِنٛدِ شِکمٕچ دٔلیٖل۔ شِکمٕچ دٔلیٖل۔ بِلکُل۔ ماجہِ شِکمٕچ۔ ییٚمہِ ساتہٕ یہِ پُشتے پدر چھُ آسان۔ پُشتے پدر مطلب کیٛاہ چھُ؟ وٕچھ، بہٕ وَنَے ژےٚ کَتھ۔ مےٚ کھیوٚو، یہِ چھُ سورُے زٔمیٖن منٛزَے نیران۔ نہ، پُشتے پدر۔ یہِ چھُ میٚژِ منٛز نیران سورُے عرض، یُس آدمہٕ سٕنٛز دٔلیٖل چھِ، یہِ چھِ میٚژِ منٛزَے نیران سورُے۔ میٛٲنۍ مٲلۍ کھیوٚو ہاکھ، وارِ میٚژِ ہُنٛد ہاکھ، یا توٚمُل کھیوٚن، یہِ کَتہِ درٛاو؟ میٚژِ منٛز۔ یا کانٛہہ چیٖز کھیوٚن، یہِ درٛاو میٚژِ منٛز۔ أمِس منٛز گوٚو جُز پٲدٕ۔ کیٛاہ گوٚو؟ جُز پٲدٕ۔ یہِ جُز گوٚو دٲخٕل در شِکمِ مادر۔ در شِکمِ مادر۔ اَتھ گٔے 41 ماہوٲرِیَن منٛز، یُس اَتھ یہِ ناپاک خوٗن چھُ، اَمہِ سۭتۍ بَنیو اَتھ ماز۔ کیٛاہ بَنیوس؟ ماز۔ تہٕ وۄنۍ چھُ مےٚ عرض یِتھ پٲٹھۍ، أسۍ چھِ دَپان ژورِ ریٚتۍ ہسا ژاو أمِس زُو۔ ژورِ ریٚتۍ ژاو پَتہٕ بَچَس زُو، پَتہٕ ہسا پھیوٗر یہِ اورٕ یورٕ۔ مگر یہِ چھُ گۄڈَے زِندٕ آسان۔ یہِ چھُ گۄڈٕ، اگر یہِ گۄڈٕ ڈیتھ آسہِ گۄڈَے، تیٚلہِ ہیٚکہِ نہٕ أمِس یہِ بٔنِتھ کِہیٖنۍ۔ یہِ چھُ گۄڈَے زِندٕ آسان مٲلۍ سٕنٛدِس پُشتَس منٛز۔ پَتہٕ ییٚمہِ ساتہٕ یہِ دٲخٕل کٔمۍ سٕنٛدِس پُشتَس منٛز حظ؟ مٲلۍ سٕنٛدِس پُشتَس منٛز۔ اوکے۔ پَتہٕ ییٚمہِ ساتہٕ یہِ ماجہِ ہٕنٛدِس شِکمَس در شِکمِ مادر چھُ گژھان، تَتٮ۪تھ چھِ باقٕے چیٖز گژھان۔ اَمہِ پَتہٕ چھِ أمِس أنٛدرٕ کَن بَنان۔ موج چھِ آسان کٲم کَران وارِ منٛز، أنٛدرٕ چھُ آسان اللہ أمِس چھان کَن بَناوان، أمِس چھِ آسان قلب بَناوان، أمِس چھِ آسان یِتھ پٲٹھۍ کَران۔ اَمہِ پَتہٕ گٔے دٔلیٖل، اَمہِ پَتہٕ چھُ یہِ ووٚنمُت آز زرگرَن، اَکھ کٔمۍ زَنہٕ دۄن کاردارَن، اَکھ بولہٕ دانہٕ مٔنٛزۍ تانناوان۔ پاک کُس آب کَرِ ترٛٮ۪ن مُردارَن؟ پَتہٕ ییٚمہِ ساتہٕ تولُد چھُ گژھان، یہِ چھُ ناپاک آسان۔ یہِ چھُ آسان ناپاک۔ گوٚو کہِ یُس اوٚتامتُک آبہٕ قطرٕ چھُ، أمِس اوٚتامتٕچ دٔلیٖل چھِ آسان، أمِس مٲلۍ یُس تۄہہِ ووٚنوٕ کٲشِر پٲٹھۍ تُہٕنٛدِ گُفتار حساب کہِ اوٚتَتھ تامَتھ چھےٚ یہِ پاک۔ اَتٮ۪تھ کَرٕ بہٕ عرض یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ یہِ بَنیو نا گۄڈٕنٮ۪تھ یہِ جسدِ خاکی بَنے، أمِس آو نُطفہٕ ترٛاونہٕ اَتھ منٛز گۄڈَے۔ نُطفہٕ۔ نہ، تۄہہِ ؤنِو نا، اوٚتامَتھ ؤنِو نا تۄہہِ یہِ کَتھ حظ، ییٚمہِ وِزِ ماجہِ آو ترٛاونہٕ سیٖنَس منٛز، ماجہِ آو سیٖنَس منٛز ترٛاونہٕ، مٲلِس آو پُشتَس منٛز ترٛاونہٕ۔ اچھا۔ ماجہِ آو سیٖنَس منٛز ترٛاونہٕ، مٲلِس۔ پَتہٕ ییٚمہِ ساتہٕ یہِ جور گوٚو، اَتھ چھِ بَنان، وٕچھ حظ، بہٕ وَنَے ژےٚ کَتھ، وارثِ پاک چھُ أکِس جایہِ رحمتہ اللہ علیہ وَنان، اگر ہسا مرد تھاوو أکِس کوٗنٛجَس منٛز، زٔنۍ تھاوون بیٚکِس کوٗنٛجَس منٛز، تِمَن بَنیٛا بَچہِ؟ ما بَنہِ اَتھ بَچہِ؟ یہِ گژھِ وصل گژھُن۔ ییٚمہِ ساتہٕ وصل گوٚو، ژور عناصر، یہِ چھُ گُم گژھان۔ ییٚمہِ ساتہٕ یہِ گُم چھُ گژھان، پَتہٕ چھُ اَتھ نیران پھل۔ کیٛاہ چھُ نیران؟ پھل۔ أسۍ ٲسۍ فی الحال کران بُنیادٕچ دٔلیٖل، یُس آدمَس أنٛدرٕ وۄنۍ سسٹم بَنان چھُ، تَمہِ چی ٲسِو تُہۍ کَتھ کران حظ۔ آدمَس سسٹم۔ تۄہہِ وَنیو اوٚتامَتھ کہِ اَتٮ۪تھ یُس چیٖز یہِ گوٚو وۄنۍ تیار حظ، یُس یِتھ پٲٹھۍ ووٚنوُ تۄہہِ، یِتھ پٲٹھۍ ہسا آو، یہِ ہسا آو یِتھ پٲٹھۍ، یہِ ہسا آو یِتھ پٲٹھۍ۔ اَتنَس کُس چیٖز بَنیو تصوف کِس لحاظس منٛز؟ گۄڈٕنیُک چیٖز کیٛاہ بَنیو؟ ییٚمہِ وِزِ یِمن دۄن نُطفن درمیان وصلہٕ گوٚو، یِم رَلے، اَتٮ۪تھ کیٛاہ بَنہِ گۄڈٕنیُک چیٖز حظ؟ گۄڈٕنیتھ چھُ بَنان قلب۔ گۄڈٕنیتھ چھُ قلب بَنان۔ اہن حظ۔ تَمہِ پَتہٕ کیٛاہ چھُ اَتھ گژھان حظ؟ قلب ییٚمہِ ساتہٕ بَنیو گۄڈٕ، تَمہِ پَتہٕ چھُ بَنان روے نازنیٖن بَنان، پَتہٕ چھُ چشم بَنان، پَتہٕ چھُ باقٕے چیٖز بَنان۔ یُس ٹایم یہِ اَتھ منٛز چھُ کَڑان، یہِ بَچہِ، یِہوے چھُ جنت، چھُ یِہوے۔ اچھا۔ أتھۍ چھِنہ وَنان جنت، یہِ چھُ أتھۍ جنت چھُ أتھۍ وَنان۔ یہِ چھُنہٕ کھٮ۪وان چٮ۪وان اَتہِ کِہیٖنۍ، أمِس چھُنہٕ کانٛہہ کٲم کانٛہہ چیٖز اَتہِ، تہٕ یہِ چھُ اَتھ، یہِ چھُ جنتَس منٛز۔ مگر پَتہٕ ییٚمہِ ساتہٕ یہِ یور زٔمیٖنَس پٮ۪ٹھ آو ترٛاونہٕ۔ مگر اَتٮ۪تھ تہِ آو بیٛاکھ چیٖز اَکھ، ییٚمہِ وِزِ بٲژ زٕ۔ بِلکُل۔ بٲژ بہٕ ہٮ۪کہٕ نہٕ کھُلٲوِتھ کٔرِتھ۔ شریعتُک چھُ تھوڑا خیال۔ بِلکُل۔ ییٚمہِ وِزِ بٲژ زٕ پانہٕ ؤنۍ میچ گژھن، دۄن بٲژن درمیان کُس چیٖز چھُ یُتھ شِکمس منٛز، کٲشِر پٲٹھۍ در شِکم کانٛہہ چیٖز عقلِ کھٔسی۔ اچھا۔ یہِ چھُ عقلِ کھٔسی، اوٚتام چھُ عقلِ کھٔسی۔ یہِ چھُ کثافت۔ اہن حظ۔ یُس نوٗرِ محمد چھُ صلی اللہ علیہ وسلم، تٔمِس چھُنہٕ یہِ کینٛہہ۔ روحس نہٕ کھیوٚن تہِ چھُنہٕ، نہ گنٛڈُن، نہ چھاونُے، سٮ۪ٹھاہ نفسس چھُ بیزار۔ یِم چھِ اَتھ رازدانہِ منٛز زٕ بادشاہ زامٕتۍ وۄنۍ۔ زٕ بادشاہ۔ ٹھیٖک، ٹھیٖک۔ یہِ چھُ أمِس عقلِ کھٔسی یہِ چیٖز۔ یۄس موج گٔے پٲدٕ لرکانہِ تَلہٕ۔ یہِ چھِ نفسی خوٲہِشات۔ ٹھیٖک، ٹھیٖک۔ یہِ چھِ نفسی خوٲہِشات۔ وۄنۍ چھُ عرض مےٚ یِتھ پٲٹھۍ، پَتہٕ ییٚمہِ ساتہٕ یہِ اَتھ منٛز آو وَننہٕ، "ونحن اقرب من حبل الورید"، ورید چھُ مونسَس کُن گژھان۔ ورید چھُ گژھان مونسَس کُن اِشارٕ۔ شرف المکان بالمکین، اَتھ چھِ زیر یِوان، یہِ چھُ مونسَس کُن گژھان۔ یہِ کیٛاہ دٔلیٖل چھِ؟ زَنہِ کیٛازِ چھِ ترجیح گژھان مردَس نِش کھۄتہٕ زیادٕ؟ بِلکُل، یی چھُ بوزُن حظ۔ زَنہِ کیٛازِ چھِ ترجیح گژھان مردَس نِش زیادٕ؟ زَنہِ منٛز چھِ تہِ دَپان، یَتھ گَرَس زٔنۍ ٹھیٖک آسہِ، سُہ گَرٕ چھُ سیٹ۔ ییٚمِس اِنسانَس نیک سیٖرت باگنۍ یی، تٔمۍ سُنٛد ذہن چھُ ٹھیٖک، تٔمۍ سُنٛد عشقِ رسوٗل چھُ ٹھیٖک، تٔمۍ سُنٛد عبادت چھُ ٹھیٖک۔ ٹھیٖک۔ ییٚمِس یہِ غلط سایڈَس استعمال یی چونچو، یہِ چھُ علمدارن ووٚنمُت، کَرٮ۪س چونچو پھۄبٮ۪س نہٕ زانٛہہ۔ أمِس چھُ جہنم یِہوٚے۔ اہن حظ۔ أمِس چھُ جہنم یِہوٚے۔ ییٚمِس یہِ نیک سیٖرت آیہِ اَتھ منٛز، یہِ وٕچھ سا، أمۍ دیُت، پیغمبرن دیُت أمۍ دۄد، پیغمبرن دِژٕن جاے 9 رٮ۪تن منٛز، رسوٗلِ کریٖم صلی اللہ علیہ وسلم دیُتُن دۄد، دستگیٖر بادشاہن چوو أمِس دۄد، چھِ حظ؟ بِلکُل۔ مخدوٗم بادشاہن تہِ چوو أمِس دۄد، أمِس آیہِ ترجیح دِنہٕ۔ اہن حظ۔ أمۍ سُنٛد دِل آو ٲیُل تھاونہٕ۔ أمۍ سٕنٛز، یہِ چھِنہٕ میٚژِ بَنے نہٕ أمۍ سٕنٛز تَوَن کینٛہہ۔ یہِ آو ٲیُل تھاونہٕ، اگر یُس چیٖز اَتھ منٛز وَوو، سُہ چھُ دٔستی کھَسان۔ سُہ چھُ دٔستی کھَسان۔ یُس مرد چھُ، أمِس چھُ تھوڑا أمِس نِش سنٛگہٕ دِل۔ یُس تۄہہِ اوٚتامَتھ ؤنِو کَتھ کہِ شرف المکان بالمکین۔ بالمکین، بِلکُل، بِلکُل۔ یعنی یہِ چھُ قرآنِ مجیٖد۔ یہِ چھُ قرآنِ مجیٖد حظ۔ تی چھُ، مطلب، بہٕ چھُس بوزان تُہٕنٛدِس زیوِ حظ یِتھ پٲٹھۍ کَتھ کہِ اَتھ ووٚنوٕ تۄہہِ، اَتھ ہسا چھُ، یہِ چھُ زَنہِ کُن اِشارٕ۔ بِلکُل، مونسَس کُن۔ چھُنہٕ حظ؟ مونسَس کُن۔ ییٚمہِ وِزِ اَتھ بُنیادٕچ دٔلیٖل وٕچھو، یہِ مونس کَتھ شیپہِ منٛز ژاو آدمَس منٛز؟ آدم سٕنٛدِس وجوٗدَس منٛز کَتھ شیپہِ منٛز ژاو یہِ؟ مونس۔ یُس آدم چھُ، یُس آدم چھُنہ، مونس تہِ درٛاو أمۍ سٕے منٛز۔ مونس تہِ درٛاو۔ تھوڑا کٔرۍتو اکھ رژھا وضاحت ییٖتو، کھُلٲیتو پَنُن۔ وٕنکیٚس چھِ مطلب، یہِ چھِ چینل سٲنۍ، چھِ سۄ چینل کہِ یِم چھِ، اَتھ چھِ صوٗفی یٲتۍ وٕچھان۔ یہِ وایہِ نہٕ باقٕے کٲنٛسہِ۔ وضاحت گٔژھ مےٚ کُنہِ چیٖزَس گۄڈٕ وَنہٕ بہٕ شعر اکھ۔ اہن حظ۔ دوٚپُن، بشر راز کہہ کر ذلیل و خوار ہوتا ہے، نکل جاتی ہے خوشبو گل بیکار ہوتا ہے۔ تُہۍ ؤنۍ تو وۄنۍ یِہوٚے خوشبوٗ یۄس اَتھ کیٛاہ چھِ ناو، ییٚمہِ سۭتۍ گُل بیکار ہوتا ہے۔ بِلکُل۔ وٕچھ حظ، بہٕ وَنَے ژےٚ کَتھ۔ عشقَس منٛز نہ چھُ ادب، نہ چھُ بے ادبی۔ وارث پاک رحمتہ اللہ وَنان، اَتھ منٛز نہ چھُ ادب، نہ چھِ بے ادبی۔ ییٚمہِ سۭتۍ معشوق خۄش گژھِ۔ حضرت موسیٰ ہن ووٚن پٲلِس، "مہ سا کر یہِ، مان ژٕ، کنہِ تل ساوتھٕ۔" سُہ اوس وَنان تَتہِ، نَیہِ منٛز، "ہے، کنہِ تل ساوتھٕ، یہِ گبہِ دۄد چاوتھو۔" حضرت موسیٰ ہن ووٚنُس، "یہِ کیٛاہ چھُکھ ژٕ وَنان؟" دوٚپنَس، "خۄدایَس۔" دوٚپنَس، "ہے، یہِ نَے چھُے نہٕ وَنُن، ژٕ پَر نٮ۪ماز۔ ژٕ کیٛاہ وَنان یہِ کنہِ تل ساوتھٕ، دۄدٕ، یہِ ہسا گبہِ دۄد کھیٛاوتھٕ، دۄد تہٕ مایَر کھیٛاو، یہِ کیٛاہ چھُکھ؟ یہِ نَے چھُنہٕ قرآن۔" ہُہ گوٚو بیٖٹھ۔ دوٚپنَس، "یِمو منٛز ژٕ پَر نٮ۪ماز۔" حضرت موسیٰ ییٚلہِ اللہ تعالیٰ دوٚپُس، "ہو عاشق ہا روشنوم تہٕ مےٚ ژےٚ کیٛاہ دٔلیٖل؟ تہٕ مےٚ حظ چھُ سُے دردٕ نوش نَیہِ خۄش گژھان تٔمِس۔ سُے وَنان اوس، مےٚ چھُ سُے پَسنٛد۔" مگر وۄنۍ چھُ اَتٮ۪تھ یِتھ پٲٹھۍ عرض، وٕچھ حظ، بہٕ وَنَے ژےٚ اَکھ چیٖز، یُس یہِ صوٗفیت چھِ، یہِ چھُ راز، یہِ چھُ اَنکھا، یہِ گژھِ نہٕ، یہِ گوٚژھ طٲلبَس تَمہِ آیہِ واتُن طٲلبَس نِش، یُتھ تٔمِس تھوڑا اَتھ محنت ہِش لَگہِ، ذہنَس پیٚیَس تقاضہٕ دیُن۔ اگر أمۍ گوٹہٕ تھٲے یاد، نہ، اَسہِ چھُنہٕ یہِ کَرِ تبٲہی۔ وٕچھ حظ، یہِ عرض بوز ژٕ، یہِ کَتھ گژھِ نٮ۪بر۔ ییٚمہِ ساتہٕ یہِ کَتھ بوزِ، یہِ گژھِ تبٲہی۔ أمۍ یَوٕ اوس وَنان، تُہۍ ٲسِو اِنٹروِو کَران، تَتھ منٛز اوس عمران صٲب وَنان، آز سُہ چھُ کانٛہہ غزل اَکھ پَران یا لیکھان، سُہ تہِ بَنیو پیٖر۔ چھِ حظ؟ یہِ بَنیو گوٹہٕ پیٖر بَنہِ یہِ۔ یہِ چھُ، اگر وۄنۍ یہِ وَنہِ پیٖر طٲلبَس تَمہِ ساتہٕ، ییٚلہِ طٲلب اوٚتنَس واتہِ۔ مےٚ چھِنہٕ پیٖرَن بذاتِ خود یِتھ پٲٹھۍ ڈایریکٹ کَتھ ؤنمٕژ کِہیٖنۍ۔ لینے والے نے ہنر لے لیا۔ مےٚ چھِ تِم سوال آمٕتۍ، یِم مےٚ پانَے پنٛنِس دِلَس منٛز پانَے حل گٔے۔ کیٛاہ گٔے؟ حل۔ گوٚو کہِ مطلب تُہُنٛد وَنُن چھُ غرض کہِ تُہۍ ہیٚکِو نہٕ اوپنلی ؤنِتھ کہِ یہِ کیٛاہ آو یہِ مونَس اَتھ منٛز ترٛاونہٕ۔ مےٚ ووٚن اوٚتامَتھ تہِ تۄہہِ مونسٕچ دٔلیٖل کہِ تۄہے ؤنِو حظ۔ دوٚپُکھ کہِ یِتھ پٲٹھۍ ہسا چھُ معاملہٕ، چھُ یِتھ پٲٹھۍ، یہِ ہسا چھِ بُنیاد چھِ أمۍ سٕنٛزٕے۔ بِلکُل۔ اگرے اَتھ تھوڑا تُہۍ پنٛنٮ۪ن وَرٕ پھِرِتھٮ۪ن الفاظن منٛز کینٛہہ نِشاندِہی دِیِو، یہِ کِتھ پٲٹھۍ چھُ، کیٛاہ چھُ معاملہٕ؟ بہٕ وَنَے ژےٚ کَتھ۔ دَپان، ژور چیٖز چھِ اِنسانَس قرضہٕ، ہر کٲنٛسہِ۔ یِم قرضہٕ گژھِ نکھٕ وَسُن۔ کیٛاہ چھُ قرضہٕ؟ قرضہٕ مَٹہِ چھِ فرض تہٕ فرمان۔ نہ، آب چھُ، آب گژھِ آبَس میلُن۔ آب میلہِ۔ ہوا گژھِ ہواہَس، میٚژ گژھِ میٚژِ۔ چھِ حظ ٹھیٖک؟ بِلکُل۔ نار گژھِ نارَس، أمِس ووت یہِ قرضہٕ نکھٕ، یِم چھِ أمِس قرضہٕ۔ یُس یہِ نُطفہٕ دٔلیٖل چھِ، میٚژِ ہٕنٛز دٔلیٖل، یہِ چھِ بشریت۔ یہِ چھِ بشریت۔ ٹھیٖک۔ مےٚ کوٚر عرض، روحَس نہٕ کھیوٚن تہٕ چیوٚنُے، نہ گنٛڈُن نہ چھاونُے، سٮ۪ٹھاہ نفسَس چھُ بیزار۔ یہِ چھُ کٔمۍ تام شٲعرَن فرمومُت۔ یُس وۄنۍ یہِ قٕصہٕ چھُ، رسوٗلِ کریٖم صلی اللہ علیہ وسلم کوٚرُکھ عرض، دوٚپہَس، ہے، شیطان حظ گوٚژھ نہٕ دُنیاہَس منٛز آسنُے۔ دوٚپنَکھ، تُلِو اَکھ زنٛگ تھوٚد، پٔکِو اَکی زنٛگہِ۔ دوٚپنَس، ہے، بہٕ نہ حظ ہٮ۪کو نہٕ پٔکِتھ، دوٚپُکھ، دُنیا چلی نہٕ۔ ہیٖروَس یوٚتام نہٕ وِلین آسہِ، توٚتام ہیٚکہِ سُہ پارٹی کٔرِتھ۔ ٹھیٖک۔ یہِ چھُ کرکٹ میچ، وَنَے بہٕ عرض یِتھ پٲٹھۍ، کرکٹ میچ چھُ، ہورٕ تہِ چھُ کپتان، یورٕ تہِ چھُ کپتان، ٹرٛافی چھِ یِمَن برونٛٹھ کَنہِ ہٲیِتھ۔ چھِ حظ؟ اگر یِم وۄنۍ یورُک کیپٹن ووٚتھ یہِ گِنٛدنہِ، اینڈس تام گِنٛدُن، وِکٹ دٔرٲوٕن، مگر رنہٕ کرن نہٕ کِہیٖنۍ۔ تٔمۍ سُنٛد آسُن تہٕ نہٕ آسُن چھِ ہِشی کتھا۔ پٔتمِس اورس گٔیَس پتہٕ 40 رنہٕ، پتہٕ کیٛاہ کرِ یہِ؟ ہوٗرُن نہ؟ 30 رنہٕ ہیٚکہِ، 30 رن گٔیَس، یہِ کِتھ پٲٹھۍ؟ پتہٕ چھُ أمِس اتھ بیٛاکھ، اگر یہِ تیُتھ آسہِ، عاشقِ رسوٗل آسہِ صلی اللہ علیہ وسلم، یہِ ہیٚکہِ چھکہٕ پانٛژھ ترٛٲیِتھ۔ تُلنَس 30 رن۔ ٹرافی چھَس نہ زینٕنۍ۔ یہِ چھُنہ ہُہ أمِس، یہِ چھُسے بہٕ ہُمۍ سٕنٛز دٔلیٖل وَنان، یُس یورٕ آدم چھُ، ہورٕ چھُ سُہ۔ یِمَن چھُ کرکٹ میچ چَلان پانہٕ ؤنۍ۔ یہِ چھُ اَندَر جنگ چَلان۔ یَپٲرۍ وَنان شیطان، دَپان، بہٕ نہ سا چھُس نہٕ کٲنٛسہِ ظُلُم کَران کِہیٖنۍ، میون سودا ہسا چھُ مطمئن، رضا ییٚلہِ، یہِ رضا بٔنٛدی، ییٚلہِ رضا چھُ گژھان، وٕچھ حظ، بہٕ وَنَے ژےٚ، شیطان یُس چھُ، یہِ چھُ اَصٕل نفر، أمِس چھُ رَتہٕ پَتہٕ بَنُن گۄناہ۔ کیٛازِ؟ عاشقَس چھُ أمِس سۭتۍ کٲم، عاشقَس چھُ دوس، یہِ چھُ عاشقہٕ سُنٛد دوس، یہِ چھُ یار عاشقَس۔ یہِ چھُ سَنتے، یہِ چھُ سَنتے۔ ییٚمہِ ساتہٕ گیٹَس پٮ۪ٹھ چھُ واتان اَندَر اَژنہٕ خٲطرٕ، یہِ چھُ تٔمسٕے اَندَر ترٛاوان یُس پَزِ دِلہٕ نفر آسہِ۔ مطلب، کنٹرول چھا، یہِ چھا کنٹرول چھا اَژنُک تہٕ نیرنُک أمسٕے تامَتھ؟ یہِ چھُ غلط تہٕ اَصٕل تہٕ غلط چھُ یِہوے دِوان کٔڑِتھ۔ تمیٖز چھُ یہِ دِوان کٔرِتھ عاشقَس۔ کٔر اَسہِ کَتھ حظ، اَمہِ روحٕچ کَتھ تہِ کٔر اَسہِ وٕنی۔ تُہۍ ٲسوٕ تھوڑا روحَس کَریو تۄہہِ تھوڑا وضاحت۔ مگر اَتھ روحَس منٛز چھِ زٕ چیٖز حظ، اَکھ چھُ روحِ حیوٲنی تہٕ بیٛاکھ چھُ روحِ اِنسٲنی۔ بِلکُل۔ یِمَن دۄن درمیان کیٛاہ فرق چھِ؟ مےٚ کوٚر نا گۄڈَے عرض کثافت تہٕ لطافت۔ یِم چھا کثافت تہِ چھا یِہوٚے؟ کثافت گوٚو روحِ کثیف۔ سُہ گوٚو روحِ کثیف۔ سُہ گوٚو عقلِ کھسی۔ کیٛاہ گوٚو عقلِ کھسی؟ یُس روح چھُ، روحَس نہٕ کھیوٚن تہٕ چیوٚنُے، نہ گنٛڈُن نہ چھاونُے، سٮ۪ٹھاہ نفسَس چھُ بیزار۔ یِم چھِ اَکے وِزِ یِوان آدمَس حظ دۄشوَے روح ترٛاونہٕ۔ بِلکُل۔ اَکے وِزِ۔ بِلکُل چھُ۔ گوٚو تیٚلہِ چھِ زٕ روح حظ۔ بِلکُل۔ یہِ حظ تیٚلہِ چھِ زٕ روح۔ زٕ روح چھِ اَتھ منٛز۔ زٕ چھِ حظ؟ زٕ چھِ۔ کنفرم چھا زٕ حظ؟ کنفرم چھِ زٕ۔ ٹھیٖک چھُ حظ۔ عقل وٕچھ بہٕ، عقلی، یُس عقل تہِ آیہِ نا یِمن الگ الگ دِنہٕ، روح تہِ آو الگ الگ دِنہٕ۔ ٹھیٖک۔ یہِ آو نا اپوزِشن تھاونہٕ۔ یُس ہُمِس آو ہتیار، سامان دِنہٕ، سُہ آو ییٚمِس تہِ دِنہٕ سامان۔ یِمن چھُ وۄنۍ میچ کرُن پانہٕ ؤنۍ۔ یہِ چھُ ٹرافی گِنٛدٕنۍ، یہِ چھُ جنتہٕ منٛز آمُت کڑنہٕ، أمِس چھِ وۄنۍ ملکیت واپس زینٕنۍ۔ اوٚتانۍ اوس فریَس منٛز أمِس آمُت یہِ اَمہِ دِنہٕ۔ روحٕچ یۄس اَسہِ زان چھِ، کثافتٕچ یۄس تۄہہِ اوٚتامَتھ ووٚنوُ، یعنی کہِ بہٕ وَنہٕ روحِ حیوٲنی تہٕ روحِ اِنسٲنی۔ بِلکُل۔ میون وٲڈ چھُ روحِ حیوٲنی تہٕ روحِ اِنسٲنی۔ أسۍ کَمہِ سۭتۍ پرٛزناوون؟ وٕچھ حظ، عرض وَنَے بہٕ ژےٚ، یُس آدم صفی اللہ چھُ، یہِ تہِ کَتھ منٛز آو؟ یہِ کَتھ عالمَس منٛز آو؟ عالمِ حیواناتَس منٛز چھُ یہِ تہِ یِوان۔ عالمِ حیواناتَس منٛز چھُ یہِ تہِ یِوان۔ بِلکُل۔ 18,000 عالم چھِ، 6,000 چھِ ہلکی، 6,000 چھِ موٗلکی، 6,000 چھِ ٹھوٗلکی۔ بِلکُل۔ حیوانات تہِ چھِ ہلکی یِوان، یہِ تہِ آو ہلکی، یہِ چھُ یِوان عالمِ حیواناتَس کِنۍ یِوان۔ مگر پاک کُس آب کرِ تَمہِ مردان؟ اَمہِ پَتہٕ یہِ چھُ اشرف المخلوقات آو أمِس دِنہٕ۔ اَمہِ پَتہٕ چھُ أمِس پَنُن وجوٗد سَر کَرُن، مےٚ منٛز کُس چھُ، یہِ کُس کَتھ کُس چھُ کَران، کیٛاہ کُس، یہِ کِتھ پٲٹھۍ چھُ، مےٚ کیٛاہ کَرنہِ آز یور دُنیاہَس منٛز؟ اگر مےٚ تٔمۍ دوٚپ، ہے، ژٕ مہ سا رَٹ ٹٮ۪نشَن، یہِ چٲنۍ خرچہِ آسہِ، سُہ دِمہٕ بہٕ پانَے۔ مےٚ کیٛاہ چھُ ییٚتہِ کَرُن، بہٕ کَمہِ مۄکھٕ آس؟ مجھ میں رہ کر مجھ سے پردہ اندھا قانون، ییٚمہِ مےٚ منٛز چھُ بِہِتھ، بہٕ کیٛازِ نہٕ وٕچھان؟ یہِ کیٛاہ اندھا قانون چھُ؟ أمِس چھُ یِم، اَتھ چھُ پردٕ۔ اَتھ چھِ پردٕ، اَتھ چھِ لَچھِ بٔدۍ پردٕ۔ اَکھ پردٕ چھُس، یہِ چھِ زٔنۍ، بیٛاکھ پردٕ چھُس، ہے، یہِ چھُ یہِ چوپان، بیٛاکھ پردٕ چھُس، ہے، یہِ چھُ یہِ بَٹہٕ، بیٛاکھ پردٕ چھُس، یہِ چھُ یِتھ پٲٹھۍ۔ أمِس چھِ یِم پردٕ ژَٹٕنۍ۔ ییٚلہِ یہِ پردٕ تُلہِ نا، پَتہٕ گژھِ ہما اوست۔ أتی نیرِ أمِس پَتہٕ یہِ پَنُن پان۔ پَتہٕ چھُ أمِس لاسٹَس چھُ پَنُن پان۔ یہِ حیوٲنی اگر اَسہِ وۄنۍ اِنسٲنیتَس منٛز اَنٕنۍ آسہِ، یعنی کہِ لطافت آسہِ اَنٕنۍ وۄنۍ کثافتَس منٛز۔ نہ، لطافت۔ کثافت اَنون أسۍ لطافت۔ کثافت۔ یہِ کِتھ پٲٹھۍ اَنون أسۍ حظ؟ آ، عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ منٛز تہِ چھا کثافت؟ دوٚپنکھ، آ۔ مےٚ چھُ یہِ کلمہٕ پرنومُت۔ شیخ نور الدین ولی، أمِس اوس یہِ وَنان أنٛدرٕ، ہے، مےٚ گوٚژھ مٲچھ، یہِ اوس یورٕ دِوان وۄپَل ہاکھ۔ ہے، مےٚ گوٚژھ دۄد، پَتہٕ اوس یورٕ، أمۍ کوٚر اَدلہٕ بدل۔ پَتہٕ ییٚلہِ ہُہ تھوٚک تہٕ بیوٗٹھ، پَتہٕ موٚنگنَس نہٕ کِہیٖنۍ۔ مٲرِتھ ہیوٚک نہٕ کٲنٛسہِ۔ ٹھیٖک۔ کنٹرول ہیوٚکُن کٔرِتھ، مگر قتل کوٚر نہٕ، مور نہٕ کٲنٛسہِ۔ ییٖتِس کالَس تا قیامت توٚتام چھُ سۭتۍ۔ بِلکُل۔ وۄنۍ چھُ عرض یِتھ پٲٹھۍ، اِنسانَس چھُ پانَس منٛز پَتہ، اَتھ چھُنہٕ گواہ کانٛہہ، اَتھ چھُنہٕ کٲنٛسہِ پَیی أمِس کیٛاہ دٔلیٖل، یہِ چھُ أمِس پنٛنِس پانَس پَتہ۔ أمِس چھُ پَتہ مےٚ کیٛاہ دٔلیٖل چھِ گژھان۔ بہٕ کثافتَس کُن چھُسا گژھان کِنہٕ لطافتَس کُن چھُ گژھان؟ أمِس چھِنہٕ تِمَے چیٖز وُزان، تِمَے آلریڈی گژھان تِمَے چیٖز۔ اہن حظ۔ چھُنہ؟ أمِس چھُ پَتہ یہِ چھا لطیٖف کیٛاہ چھُ، کثیف کیٛاہ چھُ، أمِس چھُ یہِ کَرُن، أمِس چھُ نٮ۪بر یہِ کَمہِ سۭتۍ گژھِ وۄنۍ حظ تحقیٖق؟ آ، یہِ گژھِ بَس رہبر سۭتۍ۔ مطلب رہبر۔ ییٚمہِ ساتہٕ یہِ رہبرَس نِش گوٚو، رہبر۔ اَتھ رہبرَس۔ آ، سُہ تُلٮ۪س حُکمہٕ اشراق، سُہ کَرٮ۪س کھَش، یُس یہِ کثافت چھُ، سُہ کَرٮ۪س اَتھ کھَش۔ سُہ کَرٮ۪س اَتھ کنٹرول۔ سُہ اَکی نظرِ کَرٮ۪س۔ قصبات وصبات چھِنہٕ اَتہِ چَلان کینٛہہ۔ تَتھ گژھِ کانٛہہ چیٖز آسُن، تۄہہِ ؤنِو یہِ کَتھ کہِ یہِ کَرِ رہبر وۄنۍ أمِس ختم۔ بِلکُل۔ رہبرَس منٛز کُس پاور چھُ سُہ آسان، ییٚمہِ سۭتۍ أمِس یہِ ختم کَرِ؟ أمِس چھُ حُکمہٕ اشراق آسان۔ تھوڑا یہِ چھُ، وٕچھ، بہٕ وَنہٕ عرض۔ وضاحتی طور حظ۔ وٕچھ حظ، بہٕ حظ وَنہٕ عرض۔ اگر موبایل آسہِ سِم بغٲر، پَتہٕ کَرو کٲم، صُبحن پَرو نٮ۪مازِ زٕ رکٲژ یا ژور رکٲژ پَرو۔ یِم زَن أزِچ رہ گیا رسمِ رضا، روحی بلالی نہیں رہی، فلسفہ رہ گیا، تلقین غزالی نہ رہی۔ آ، بہٕ وَنَے ژےٚ، یہِ ہسا، یہِ چھُ کٔمۍ تام شٲعرن ووٚنمُت، مسجد اذنُک رسما پالو، توتہِ پیٚیہِ پرہیزگارٕے ناو۔ شیطان منٛدچھان سانیو خیالو۔ چھِ حض؟ بِلکُل، بِلکُل۔ موبایلَس کَرو أسۍ کٲم، أسۍ تُلو یِم نٮ۪مازِ ژور رکٲژ تہٕ ترٛاوو واٹس ایپَس۔ ہسا اَسہِ پَرے ژور، ترٛووُس واٹس ایپَس۔ مگر اَتھ منٛز چھُنہٕ سِمٕے۔ یہِ گژھیٛا؟ اَتھ ما چھُ کنیکشن کُنی سۭتۍ بٕتھِ؟ بِلکُل۔ رہبر اگر آسہِ، اگر نہٕ أمِس سِم آسہِ، اگر نہٕ أمِس کنیکشن آسہِ، أمِس چھُنہ تَتہِ پٮ۪ٹھ یہِ چھُ صوٗفیت چھُ سیٖنہٕ بہ سیٖنہٕ پَکان۔ صوٗفیت آیہِ، وارثیت آیہِ، حضرت رسوٗلِ کریٖم صلی اللہ علیہ وسلم گۄڈٕنیُک پویِنٹ چھُ درٛامُت، بیٖبی فاطمہ چھُ تٔمۍ ووٚنمُت اسرار۔ اَتہِ پٮ۪ٹھ گٔے یہِ نوٚن سورُے۔ تِمو کٔر کٲم، تِمو تُل پَنُن، ووٚنُکھ پنٛنٮ۪ن صاحب زادَن دۄن۔ اہن حض۔ فقیٖری گٔے، تِمو دیُت پَنُن سرِ مُبارک عشقِ رسوٗلَس صلی اللہ علیہ وسلم کربلاہَس منٛز۔ نہ کہِ کثافتَس کُن گٔے۔ کثافت چھِ وَنان، یہِ نا پیٖرَس نِش گژھٕ، گٔے ہر جایہِ گٔے۔ ہے، یہِ کٔرِ تباہ۔ ہے، ییٚتہِ کَرَکھ کامہِ دۄہ۔ ہے، یہِ کیٛاہ وَنان؟ ہے؟ بِلکُل۔ ہے، گوکھ مسجد پٔر نٮ۪ماز، ہے، کامہِ گٲنٛٹا گٔے ہر، یہِ چھُس کثافت وَنان۔ ژَکھ، دٕے، حسد، نفرت۔ دٕے نو ژٔجِم وۄنۍ مَنہِ، سُے نو مےٚ وَنہِ آو۔ سُے چھُ ییٚتھۍ، بٔے نہٕ کُنہِ۔ سُے چھُ ییٚتھۍ۔ یہِ چھِ پرٛیکٹِکَل۔ یِم کَتھ چھِ غٲب ژھانٛڈان؟ غٲبَس کَتھ چھُ سجدٕ دیُن؟ غٲب چھُنہٕ، پرٛیکٹِکَل چھُ۔ وارثیتَس منٛز چھُ پرٛیکٹِکَل۔ اَتہِ چھُنہٕ رٲیِتھ کِہیٖنۍ۔ پرٛیکٹِکَلُک مطلب گوٚو کہِ تَتھ چھِ اَکھ فِزِکَل باڈی حض۔ بِلکُل۔ یعنی کہِ یہِ وجوٗد۔ آ، اللہ تعالیٰ وَنان، مےٚ ہسا بَنوو آدم پنٛنِس صوٗرتَس پٮ۪ٹھ، نٲیِبِ خۄدا بَنووُم۔ اگر نہٕ تحصیٖلدار آسہِ، نٲیِب صٲب ہیٚکہِ دستخط کٔرِتھ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ نٲیِبِ خۄدا، أمِس نٲیِب صٲب آسہِ محکمہ مالُک، أمِس کٕہٕنٛز کٲم چھِ کَرٕنۍ؟ مالچی۔ تحصیٖلدار سٕنٛز کٲم۔ بِلکُل۔ یہِ چھُ مالچی کٲم کَرٕنۍ۔ نٲیِبِ خۄدایَس کٕہٕنٛز کٲم چھِ کَرٕنۍ؟ خۄداے سٕنٛزٕے۔ بِلکُل۔ اگر أمۍ لٲج کَرٕنۍ کٲم، ژِنہِ لاجِن جنٛگلہٕ منٛز کَرٕنۍ، ہۄپٲرۍ لوگُن ہُہ کَرُن، یہِ ما چھُ یہِ تیٚلہِ؟ یہِ ڈوٚل نا ہُتھ پٮ۪ٹھ تیٚلہِ؟ بِلکُل۔ یہِ گوٚو نا کثافتَس منٛز۔ بِلکُل۔ أمِس چھےٚ کرکٹ میچ چلان، أمِس گژھان 40 رنہٕ لاسٹ اورَس۔ وۄنۍ تُلہِ یہِ چھکہٕ ژور، چھکہٕ ترٛایہِ، تیٚلہِ چھُس کانٛہہ یتیٖم کوٗرا نکھٕ والٕنۍ۔ چھکہٕ وۄتھٮ۪س اَتھ۔ تیٚلہِ چھُس کانٛہہ تیُتھ پویِنٹا کَرُن یَتھ، یہِ ہسا غریٖب چھُس تھوٚد تُلُن، تہٕ یہِ تہِ گوس چھکا، گٔیَس 12 رنہٕ۔ تیٚلہِ یہِ حج، زکوٰۃ وکوٰۃ، یِم چھِس آلریڈی أسۍ۔ تیٚلہِ چھُس کَرٕنۍ کٲم، کٲنٛسہِ چھُ دِلا اَنُن بجا۔ پرٛژھوُن دِل چھُس اَسناوُن۔ یہِ ترٛوو، اَتی ہیٚکہِ یِم 30 رنہٕ پَتہٕ کٔرِتھ ہُہ یہِ۔ تَتھ منٛز، سُہ گژھِ نا پرٛیکٹِکَل آسُن۔ سُہ گژھِ نا أمِس آسُن تِم اوصاف، أمِس منٛز گژھن تِم اوصاف آسٕنۍ۔ اَکھ چیٖز چھُ۔ نَتہٕ چھُس میچ ہارُن۔ اِنسانَس، تُہۍ ٲسوٕ وٕنی وَنان حض وارثیتَس منٛز۔ بِلکُل۔ اَکھ کَتھ اَکھ چھِ وارثیتَس منٛز، یا حق یا وارث۔ بِلکُل۔ حق کیٛاہ چھُ تہٕ وراثت کیٛاہ چھِ؟ اللہ وارث۔ حق کیٛاہ چھُ تہٕ وراثت کیٛاہ چھِ؟ آ، بہٕ وَنے۔ مےٚ چھُ لیوٗکھمُت غزلَس منٛز، من کُنتُ مولا شیرِ جبارو، وارثی چھُ أمۍ شہرولو۔ وارثی چھُ وٲرِث نبی مۄختار اوس صلی اللہ علیہ وسلم، سارا نیوٗتھ سردار۔ اہن حض۔ وٲرِث چھُ، یِم چھِ وراثتی چھِ یِم۔ ییٚمہِ ساتہٕ پنجتانہِ پاک آو کرنہٕ، ییٚمہِ ساتہٕ رسوٗلِ پاک صلی اللہ علیہ وسلم آو۔ یہِ چھا، مطلب، وراثتُک مطلب گوٚو کہِ وارثُک مطلب گوٚو کہِ أسۍ چھِ کُنہِ چیٖزٕکۍ وٲرِث۔ وٕچھ حض، أسۍ چھِ کُنہِ چیٖزٕکۍ وٲرِث۔ وٕچھ حض، بہٕ وَنے، ہُم چیٖز ویٖز چھِ، یِم چھِنہ آسان۔ عشقَس منٛز چھَنہٕ جان نِشٲنی کینٛہہ، پیغمبری چھِنہٕ میٖراث کینٛہہ۔ یہِ بہٕ دَپہٕ ہے حمزہ شاہ، بیٚیہِ پَتہٕ بیٚیہِ أمۍ سُنٛد نیٚچوٗ ہُہ یہِ، تَتھ وَنان دُکاندٲری۔ اہن حض۔ یہِ چھُ گۄناہ، یہِ چھُنہٕ عشقَس منٛز چھُنہٕ یہِ۔ البتہ اَکھ چیٖز چھُ، اگر نہٕ مٔرِتھ ژونٛگ زالو، مٔرِتھ کھۄتہٕ زالو مَرَتھ ژونٛگ، سُہ چھُ بہتر۔ حضرت۔ امام زادو تُل بٕڈِبب سُنٛد مِشن، عشقِ رسوٗل، تٔمۍ سٕنٛز کَتھ، تُجُکھ نا؟ یہِ پَکنٲوٕکھ برونٛٹھ۔ ییٚمہِ ساتہٕ یزیٖدَن ووٚن تِمَن، تُہۍ کٔرِو بیعت۔ یزیٖد تہِ اوس، عرض اَتٮ۪تھ دِمہٕ بہٕ 2 مِنٹ، دَپان حض، ییٚمہِ ساتہٕ کربلا اوس چَلان، دَپان دِگر نٮ۪مازِ چھِ 2 مِنٹ کِنہٕ 3 مِنٹ چھِ دِگر نٮ۪مازِ۔ یزیٖد چھُ یِمَن وَنان، ہے، تُہۍ کٔرِو جل جل کٔرِو یہِ شہیٖد کٔرِو، امام حسین اوس لاسٹَس پٮ۪ٹھ، نٮ۪ماز چھِ پَرٕنۍ۔ تَمہِ پَتہٕ آو سُہ شہیٖد کٔرِتھ، تَمہِ پَتہٕ پٔر تِمو نٮ۪ماز۔ تَمہِ پَتہٕ تِمو تہِ پٔر بانٛگ، تَتھ منٛز تہِ پوٚر تِمو اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَمہِ پَتہٕ پٔرٕکھ نٮ۪ماز، دوٚپُکھ نٮ۪ماز گژھِ نہٕ قضا گژھٕنۍ۔ اَتھ کیٛاہ وَنَکھ ژٕ؟ ہُپٲرۍ چھُ کفنہٕ دارِ ڈُلان ہُم۔ ہُپٲرۍ چھُ قتل گوٚمُت رسوٗلِ کریٖم صلی اللہ علیہ وسلم، یُس، یہِ ہسا یہِ تٔمِس شانَے مُبارکَن پٮ۪ٹھ اوس، زُلُف اوس کھینٛچان تٔمِس۔ ییٚلہِ زَن گُر بَنوو رسوٗلِ کریٖم صلی اللہ علیہ وسلم، سۄ شخصیت تُجِن شانَن پٮ۪ٹھ۔ ہُپٲرۍ کِنۍ دَپان، أسۍ پَرو نٮ۪ماز، نٮ۪ماز گژھِ قضا۔ فٔسٹ پرٛیارٹی کَتھ دِنہٕ وۄنۍ حظ یِم؟ وٕچھ حظ، بہٕ وَنَے ژےٚ کَتھ، عرض بوز ژٕ۔ دَپان رسوٗلِ پاکو صلی اللہ علیہ وسلم فرموو، یُس ہسا قرآنِ مجیٖد یُس چھُ، یہِ کٔمۍ ووٚن؟ رسوٗلِ پاکو صلی اللہ علیہ وسلم۔ اَسہِ ما چھُ خۄدا وٕچھمُت أچھو؟ اَسہِ چھُ پَستہٕ یقیٖن، اَسہِ چھُ وٕچھمُت رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ تٔمِس چھُ اَسہِ قرآن ووٚنمُت۔ تٔمِس پَتہٕ جبریٖل اوس یِوان، کیٛاہ اوس، کِتھ پٲٹھۍ کیٛاہ اوس یِوان، تٔمۍ فرموو۔ تٔمۍ چھُ تَتھ منٛز ووٚنمُت، دوٚپُن، یُس ہسا یہِ سَمجھُن قرآن، یہِ ہسا چھُ دشوار۔ حفظِ کلام اللہ کَرُن چھُ سہل کَتھا۔ اَتھ چھُ ترجمہٕ کوٚرمُت یوٗسف صٲبَن، اَتھ چھُ مودودی صٲبَن ترجمہٕ کوٚرمُت، نہ کہِ تِم ٲسۍ عٲلِم۔ علمدار وَنان، علمے پَرَکھ عٲلِم بَنَکھ، وٲصِل حق سَپدَکھ نہٕ زانٛہہ۔ عٲلمَن لاگان نارِ تندوٗرَن، ظٲلمَن لاگان نارِ تندوٗرَن، عٲلمَس جاے چھِ قصوٗرَن منٛز۔ گۄڈٕنیُک نفر گژھِ جہنمَس سُے یُس آسہِ عٲلِم۔ عرض بوز، مگر ییٚلہِ نہٕ پنٛنِس عٲلمَس پٮ۪ٹھ پَکہِ۔ علمٕچ کَتھ کٔر اَسہِ حظ۔ بِلکُل۔ مگر تصوفَس منٛز چھُ اَکھ خاص اَکھ چیٖز اَکھ آمُت، علمُک اَکھ چیٖز اَکھ وَنان، یَتھ وَنان چھِ علمِ لدنی۔ علمِ لدنی۔ ژٔلِم، أسۍ چھِ صمد میٖر صٲب وَنان، شک عام بدنی۔ کوٚر ما کٲنٛسہِ نِش دوش؟ یُس یہِ علمِ لدن چھُ، یہِ کیٛاہ چھُ؟ علمِ لدن آو، ییٚمہِ ساتہٕ یہِ تَوَن اوسُس بہٕ ٲدۍ عرض کران، یا جستہِ کھکہِ ییٚمہِ ساتہٕ تَوَن آیہِ بناونہٕ، اَمی ساتہٕ آو أمِس علمِ لغت ترٛاونہٕ أمِس آدمَس منٛز۔ ییٚمہِ ساتہٕ أمِس لوٚگ أتی امتحان، أمۍ چھُ گۄڈَے امتحان دیُتمُت۔ ییٚمہِ ساتہٕ چیٖز کٔرۍ پٲدٕ اللہ تعالیٰ ہَن، کُن فیکُن، اَتھ منٛز گٔے کٔنۍ پٲدٕ، اَتھ منٛز گوٚو زوٗن پٲدٕ، آسمان۔ أمۍ ووٚن فرشتن، ؤنِو سا، یہِ کیٛاہ چھُ؟ یِمو دوٚپُس، ما علمتنا، ژےٚ نہ حظ چھُنہٕ اَسہِ ووٚنمُتُے یہِ کیٛاہ چھُ، أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ آدمَس دوٚپُن، وَن سا یہِ کیٛاہ چھُ؟ تٔمۍ دوٚپنَس، زوٗن۔ دوٚپُس، وۄنۍ کیٛاہ گوٚو؟ دوٚپنَس، یہِ چھُ آفتاب۔ ملٲیکو ووٚن، ہے، یہِ کِتھ پٲٹھۍ وَنان؟ أمۍ ووٚنُے نہٕ۔ أمۍ چھُنہٕ اَسہِ ووٚنمُت، أسۍ چھِنہٕ تَوَے ہٮ۪کان ؤنِتھ۔ أمِس کَتہِ وَنہِ أمۍ؟ یہِ کیٛاہ وَنان؟ اہن حظ۔ گوٚو کہِ یہِ چھُ آمُت یہِ چھُ رسوٗلِ کریٖم سٕنٛز دٔلیٖل صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ اہن حظ۔ أمِس آو علمِ لغت گۄڈَے ترٛاونہٕ۔ اہن حظ۔ یہِ چھا عامس منٛز تہِ تہٕ خاصس منٛز یہِ چھُ، نہ، نہ، نہ۔ یہِ چھُ کٔمۍ تام ووٚنمُت، یہِ ہسا یہِ خاص الخاص منٛز خاصن۔ ووٚن دیو ہر ذرٕ کُنہِ نہ چھُ سٮ۪ن۔ مگر خاص الخاص چھُ، کتے بھی اللہ والے ہیں، کتے بھی اللہ والے ہیں، مگر محمد والے بنُن چھُ دشوار۔ محمد والے بنُن چھُ، بجر گوٚو بس محمد ٹوٹھ تھاوُن، تھزر گوٚو تس سوا کانٛہہ شاہ نہٕ ترٛاوُن۔ بہٕ وَنے ژےٚ، اگر ییٚمہِ ساتہٕ تحقیٖق گوٚو، کرو رسوٗلِ کریٖم صلی اللہ علیہ وسلم، تحقیٖق کرو، ییٚمہِ ساتہٕ حضرت جبریٖل امیٖنس گوٚو اَکہِ ساتہٕ کہِ وحی کُس اَنہِ کیٛاہ، أمۍ وٕچھ یہِ پَتہٕ ہیٚرِ تہِ أتھۍ روٗپَس منٛز، بۄنہٕ تہِ أتھۍ روٗپَس منٛز۔ ہیٚرِ تہِ وٕچھُن نبی، بۄنہٕ تہِ وٕچھُن نبی۔ سُہ چھُ وحدت الوجوٗدٕچ کَتھ اَتٮ۪تھ گژھان۔ اگر فقیٖرَس وحدت الوجوٗد سَرٕ گوٚو، یہِ ہیٚکہِ اَکی دۄہ دۄن گَرَن دعوتَس پٮ۪ٹھ ٲسِتھ۔ ییٚمہِ ساتہٕ یہِ ہیٚکہِ اَکی دۄہ ٲسِتھ دۄن گَرَن پٮ۪ٹھ دعوتَس۔ اہن حظ۔ یُس وۄنۍ علمِ لدن اوسُکھ ژٕ وَنان، یہِ چھُ علمِ لدن اورَے وُزان۔ مےٚ ووٚن اَتھ سۭتۍ کہِ مےٚ ووٚن یہِ چھا عامَس منٛز تہِ۔ لولَس چھَنہٕ کِتاب کینٛہہ۔ عام ہیٚکہِ اَتھ سَمجھِتھ؟ علمِ لدنَس ہیٚکیٛاہ اَکھ عام اِنسان سَمجھِتھ؟ نہ حظ، عام اِنسان یوٚتام نہٕ رہبر أمِس آسہِ، توٚتام ہیٚکہِ نہٕ یہِ سَمجھِتھ۔ کیٛازِ ہیٚکہِ نہٕ حظ یہِ سَمجھِتھ؟ یہِ کیٛازِ ہیٚکہِ نہٕ سَمجھِتھ؟ اَتھ کُس ٹھوٚر چھُ تیٚلہِ؟ صمد میٖر چھُ وَنان، 14 علمن تعیُد کَرَکھ، توتہِ نہ واتَکھ تور۔ یُس پرنٲوِس ژےٚ سُہ آیہِ مےٚ، وہ پرنایو، سُہ چھُ الگ پرُن۔ علمِ لدنٕچ کتھ کٔر، اگرے یہِ آو اَسہِ دِنہٕ، یہِ آو ازلے آدمس دِنہٕ، آدمس آو یہِ ازلے دِنہٕ۔ عرض بوز، یہِ چھُنہ، یہِ کُس چیٖز چھُ اَتھ ٹھوٚر، یُس چیٖز نہٕ اَتھ یَلہٕ کران چھُ؟ کثافت، یہِ چھُ پنُن پان ٹھوٚر اَتھ۔ یہِ چھُ پنُن پان اَتھ ٹھوٚر، یہِ چھُ انیت اَتھ ٹھوٚر۔ اچھا۔ انیت۔ انا الحق کٔر دۄیو، اکھ کٔر نمروٗدن، بیٚیہِ کٔر منصوٗرن۔ اہن حظ۔ تیٚلہِ ما چھُ کُنی انا الحق؟ کُنہِ تہِ کٔر انا الحق۔ اَتھ چھُ انیت ٹھوٚر۔ دَپیٛامَس، مےٚ باتہٕ پَنُن آسُن، تٔمۍ ووٚن، پٲنۍ پانَس چھُ ٹھوٚر کھسُن۔ ییٚمہِ ساتہٕ نفی کَرُن، ییٚمہِ ساتہٕ نفی أمۍ کوٚر نا، أمِس گوٚو اِثبات حٲضِر۔ ییٚمہِ ساتہٕ یہِ نفیَس منٛز اوس، کثافتَس منٛز اوس، اِثبات کَپٲرۍ گژھِ أمِس؟ بِلکُل۔ علمِ لدن یی أمِس، یہِ وٕچھ حظ، بہٕ حظ وَنہٕ عرض، بہٕ حظ کَرٕ اَتہِ عرض۔ دَپان، مےٚ دوٚپمَس، یہِ کٔمۍ تام ووٚنمُت، مےٚ دوٚپمَس، غم گوٚژھ نہٕ آسُن۔ تٔمۍ دوٚپ، دوٚپُن، غمٕے چھُ پیغمبر بَناوان۔ مےٚ دوٚپمَس، غم گوٚو، بہٕ کَرٕ ہا بادشاہیا، عٲشا بَڑاوان۔ تٔمۍ دوٚپ، ہے، غمٕے حظ چھُ پیغمبر بَناوان۔ ییٚمہِ ساتہٕ غم آسہِ عشقِ رسوٗلُک، ییٚمہِ ساتہٕ ذہن آسہِ، ییٚمہِ ساتہٕ یہِ جلوٕچ طلب آسہِ، أمِس یی عٲلمِ لُدن۔ ٹھیٖک۔ أمِس گژھِ أنٛدرٕ یہِ۔ ٹھیٖک۔ شعر چھُ وَنان شٲعر، یہِ کیٛاہ چھُ؟ یہِ چھُنہ عٲلمِ لُدن۔ یہِ کِتھ پٲٹھۍ؟ یہِ چھُ اَن پَڑھ نفرا وَنان سۄ کَتھا، ییٚلہِ یہِ شعر، ییٚمہِ ساتہٕ تھَنہٕ چھُ شعر پٮ۪وان، تَمہِ پَتہٕ چھُ یہِ اَتھ وَنان، مےٚ کیٛاہ لیوٚکھ؟ أمِس چھُنہٕ پانَس تہِ پَتہٕ پَیی آسان یہِ۔ یہِ چھُنہٕ عٲلمِ لُدن، تیٚلہِ کیٛاہ چھُ؟ طٲلبَس چھِ 40 سِپارٕ، 30 چھَس قرآنِ پاک، 10 چھَس پَتہٕ پیٖر سٕنٛز سِپارٕ۔ پیٖرَس چھُ پیٖر وٕچھُن چھُ طٲلبَس منٛز۔ طٲلبَس چھُ قرآنِ پاک پَنُن پیٖر، پیٖرَس چھُ قرآنِ مجیٖد طٲلب۔ اگر پیٖر کَرون وٕچھون، سُہ چھُ أمۍ سٕنٛدِس طٲلبَس منٛز وٕچھُن۔ پیٖر چھُ وٕچھان پَنُن بُتھ پنٛنِس طٲلبَس منٛز۔ طٲلب چھُ وٕچھان، یہِ چھُ بَنان، یہِ چھُ کُن بَنان۔ گورَس تہٕ ژاٹَس پانہٕ ؤنۍ پرٛژھان چھِ گِنٛدان پانہٕ ؤنۍ۔ اخلاص چھُ تِمَن پانہٕ ؤنۍ رٲیِتھ موٗجوٗدَس گواہ۔ کیٛاہ حظ؟ بِلکُل۔ اَتھ ترٛایہِ اَسہِ حظ بیٛاکھ کَتھ، تۄہہِ کٔروٕ وۄنۍ اَکھ کَتھ۔ اَکھ گوٚو حظ شیخ، شیخ چھُ مُرشِد حظ۔ بِلکُل۔ بیٛاکھ گوٚو تصوُرِ شیخ۔ تصوُرَس تصوُر شیخ یُس چھُ، سُہ گوٚو دروٗد، سُہ گوٚو محمدیت۔ سُہ گٔے محمدیت۔ اچھا۔ ٹھیٖک۔ سُہ چھُنہٕ عشق کینٛہہ۔ سُہ گٔے اُمتی۔ یُتھ بہٕ چھُس، تیُتھ چونُے اُمتی۔ سُہ گٔے یِہوٚے دٔلیٖلہ۔ نعتِ شریٖفہ۔ دروٗد شریٖف۔ تصوُر حظ، تصوُرِ شیخ۔ تصوُرِ شیخ۔ سُہ گوٚو تصوُر، یہِ چھُ، مےٚ کوٚر ٲدۍ عرض، یہِ چھُ پیٖر لاگان أمِس اَتھٕ رَٹَس۔ کَتھ؟ یہِ گٔے تصوُر، ہسا أمِس چھُ گۄڈٕ یِہوٚے کَرٕنۍ، یِہوٚے دٔلیٖلہ۔ تَمہِ پَتہٕ گژھِ أمِس دٔلیٖل، تَمہِ پَتہٕ ییٚلہِ أمِس لول، بہٕ چھُس عرض کَرٕ بہٕ یِتھ پٲٹھۍ، اَتہِ چھُ تھوڑا گژھان، یہِ ما گژھِ بے ادبی، ییٚمہِ ساتہٕ حیوانی گوٚو چھُ یِوان حیوانیت۔ چھِ حظ یِوان؟ سُہ چھُ ٹنٛگ رارے کران، سُہ چھُ یِتھ پٲٹھۍ کران۔ تَمہِ پَتہٕ چھُ سُہ ڈاکٹرَس نِش یِوان، تَتہِ چھُ تٔمِس اِنجَکشَن کران۔ اَمہِ پَتہٕ اگر اَکوُے دۄہ أمۍ بیٚیہِ کٔر یہِ ٹنٛگ رارے، تیٚلہِ چھُنہٕ یہِ أمِس گوٚمُت یہِ کٲرۍگر کینٛہہ۔ اگر أمۍ ژھۄپہٕ کٔر، تیٚلہِ چھُ أمِس لوٚگمُت۔ یہِ چھِ پیٖر طٲلب کَتھ۔ بِلکُل۔ یہِ چھِ پیٖر طٲلب کَتھ۔ بِلکُل، بِلکُل۔ اگر ہلکٲرۍ ہوٗن دی کٲنٛسہِ تھپھ، سُہ چھُ تٔمِس ہوٗ بہوٗ ہوٗن بَناوان۔ مےٚ چھُ أکِس جایہِ وُچھمُت، سُہ تہِ پوٚک ژۄن زنٛگَن پٮ۪ٹھ پَتہٕ۔ تٔمِس دوٚپ یہِ کہِ، تٔمۍ دوٚپ، مےٚ چھُ أنٛدرٕ ٹَو گژھان۔ یہِ پیٖرٕ سُنٛد جراثیم کیٛازِ تَرِ نہٕ أمِس تیٚلہِ یہِ؟ أمِس تہِ گژھِ یُتھ جراثیم، أمِس گژھِ ہُہ بہوٗ یی گژھُن۔ اَتہِ چھِ قصبات وصبات یِم پٮ۪وان ؤسِتھ پَتہٕ۔ یُس یہِ تُہۍ جراثیم کَتھ وَنان چھِو حظ، یہِ جراثیم۔ اثر۔ جراثیم چھُ اثر حظ۔ یہِ اثر گژھِ أمِس منٛز کنوٲٹ حظ؟ یہِ مطلب یہِ ترِ أمِس منٛز یہِ اثر؟ آ، بہٕ کَرٕ یِتھ پٲٹھۍ عرض۔ یہِ چھُ محبت۔ اچھا۔ یہِ چھُ محبت۔ ییٚمہِ ساتہٕ ظفر صٲبَس مےٚ محبت گوٚو، ظفر صٲبَس گوٚو میون محبت، دَپان یُس ییٚمِس سۭتۍ وۄتھِ بیٚہہِ، تٔمِس چھُ تٔمۍ سُنٛدُے تٲثیٖر رَلان۔ ٹھیٖک۔ ییٚمِس ییٚمۍ سُنٛد محبت آسہِ، سُہ واتہِ پگاہ تٔمۍ سٕے سۭتۍ۔ ٹھیٖک حظ، ٹھیٖک حظ۔ وارثِ پاک وَنان، "ایک صورت پکڑ لو، اسی میں آپ کو خدا ملے گا۔" دَپان، اگر ہسا تہٕ یہِ وَنہِ، ہے، چھا، نہ چھا، ہُہ چھا، یہِ چھا، یہِ چھُ أتھۍ رٲیِتھ مٔتِس منٛز۔ یہِ رُکِن سا کُنہِ جایہِ۔ تٔتی ہسا گژھِ أمِس اظہار۔ ٹھیٖک۔ اَتھ وَنَے بہٕ، اَکہِ دۄہ ٲسۍ وارثِ پاک رحمتہ اللہ علیہ پَکان، أمِس اوس طٲلب اَکھ سۭتۍ، أمِس اوس پٔنڈِت اَکھ یار۔ یِم گٔے پَتہٕ أمِس یارَس نِش۔ اَتہِ حظ ووت یُس أمِس یہِ طٲلب چھُ، یہِ ووت أمِس پٔنڈتَس، دوٚپنَس، "ہیو پٔنڈتا، ژٕ یی زِ یَتھ سٲنِس مذہبَس منٛز۔ ژٕ کیٛازِ چھُکھ الگ یہِ اَتھ کُفرَس سۭتۍ چھُکھ پَکان وۄنۍ؟" یہِ پٔنڈِت ووت أمِس، دوٚپنَس، "وَن سا، ژےٚ کَتہِ چھُے خۄدا؟ ژےٚ کَتہِ چھُے خۄدا؟" طٲلب چھُ ہاوان اِشارٕ وارثِ پاکَس کُن، "میون خۄدا چھُ ییٚکیٛاہ۔" دوٚپنَس، "ہے، یہِ چَلی نہٕ۔ تُہۍ کیٛازِ چھِو وَنان، یہِ کیٛاہ چھُ مےٚ خۄداے؟ کیٛاہ گوٹہٕ کَتھا؟" أنِس ییٚلہِ ٲس آسہِ راوُن پَزِ، چھُنِس چھُ در بغل نامہِ مولا۔ ہے خۄداے کا، یہِ کیٛاہ چھُ مےٚ خۄداے؟ مےٚ چھُ خۄداے۔ ہے، یہِ چھُ چھُنِس در بغل نامہِ مولا۔ یہ نہیں ہے، تحقیق ہے، پرٛیکٹِکَل مےٚ ہاو۔ تہٕ یہِ ووٚتھُس، دوٚپنَس، "وَن سا، ژےٚ کَتہِ چھُے خۄدا؟" پٔنڈتَن کوٚر چارپاے کوٗرِس بٔلۍ۔ چارپاے کوٗر چھِ وَنان، "آ، بہٕ چھُس أمۍ سُنٛد بھگوان۔" یہِ چھُ ہوٚکھمُت۔ یہِ چھِ ۂٹ۔ وارثِ پاک چھُ خاموش۔ طٲلب گوٚو پریشان، تہٕ چارپاے کوٗر کِتھ پٲٹھۍ کَرِ کَتھ؟ وارثِ پاکَن ووٚن، دوٚپُن، "ہے، وۄنۍ گوٚو بَٹَے ییٚمِس یِتھ پٲٹھۍ، یہِ گوٚو اِمپرٛیشنَس منٛز۔" مےٚ ووٚن طٲلب، تٔمۍ ووٚن أمِس، دوٚپنَس، "ہو بَڑا، تَلہ ہُم ترٛےٚ کوٗرِ تہِ کَرناوٕ بہٕ کَتھ۔" دوٚپنَس، "نہ حظ، یِم ہٮ۪کَکھ نہٕ کَرنٲیِتھ کینٛہہ۔" دوٚپنَس، أمۍ ووٚن ترٛٮ۪ن کورٮ۪ن، "تَلہ تُہۍ تہِ کٔرِو کَتھ۔" تِمو تہِ کٔر۔ تِمو تہِ کٔر۔ اَتہِ چھُ یِتھ پٲٹھۍ دٔلیٖل، یَتھ صوٗرتَس پٮ۪ٹھ اِنسان رُکہِ، أتی چھُ خۄدا۔ بَٹہٕ اوس أتھۍ پٮ۪ٹھ رُکِتھ۔ اگر طٲلب رُکہِ اَتھ پٮ۪ٹھ، تَوَل چھُ اشرف المخلوقات، أمِس کیٛازِ نیرِ نہٕ اَمہِ منٛز؟ مگر یہِ اگر نہٕ یہِ رُکیو، اگر أمِس ذہنَس منٛز باقٕے خیالات روٗدۍ، ٹھیٖک۔ اگر یہِ نفیَس منٛز روٗد، أمِس ما گژھِ؟ بِلکُل۔ پَتہٕ کیٛاہ خلق پیٖرَس کَلَس؟ وۄنۍ چھُ عرض یِتھ پٲٹھۍ، بیٲلۍ پھوٚل تہِ گژھِ طاقتور آسُن، یہِ گژھِ، چھِ حظ؟ نَتہٕ وَوو بیٲلۍ پھوٚل تہٕ یہِ ہسا یہِ پَتہٕ کھسہِ نہٕ سُہ تورٕ، پَتہٕ دَپو، ہے، یہِ چھُ زٔمیٖنَس کالو خطا، یہِ آسہِ سڑیومُت بیٲلۍ پھوٚل۔ تٔمۍ بادشاہَن کٔر کٲم، تٔمۍ ووٚن نیٚچوٮ۪ن دۄن، نیٚچوۍ زٕ ٲسِس، دوٚپنَکھ، ہے، بہٕ دِمہٕ خلافت، بہٕ کَس نیٚچوِس دِمہٕ؟ مگر مےٚ چھُ وٕچھُن پوٚز نفر کُس چھُ مےٚ، اَصٕل نفر کُس چھُ۔ تِمو دوٚپُس، اَسہِ کیٛاہ چھُ کَرُن؟ دوٚپُن، یِم چھِ بیٲلۍ پھٔلۍ زٕ، یِم ؤیِو سا تُہۍ گملَس منٛز، ییٚمۍ سُنٛد یہِ کھسہِ، تٔمۍ سٕے دِمہٕ بہٕ بادشٲہیت۔ بِلکُل۔ تِمو تُل تہٕ یہِ ہسا ووٚوُکھ۔ 40 دۄہ تھٲینَکھ، دوٚپنَکھ، 40 دۄہ ٲسۍزیو۔ یُتھُے 40 دۄہ گٔے، نہ کھوٚتمُت اوس ہُمِس، نہ اوس ییٚمِس کھوٚتمُت۔ أکۍ ووٚن، دوٚپُن، ہے، یہِ کیٛاہ دٔلیٖلا؟ مگر أکۍ دِژ برونٛٹھٕے اَتھ نظر۔ سُہ گوٚو بازر، تٔمۍ اوٚن بدل بیٲلۍ پھوٚل، تٔمۍ ووٚو تہٕ ییٚمِس کھوٚت یہِ۔ 40 دۄہ کوٚر أمۍ پیش، دوٚپُن، ژےٚ کیٛازِ چھُ مےٚ اَلہٕ کُل کھوٚتمُت، ییٚمِس نہ حظ چھُنہٕ کِہیٖنۍ۔ ہُمِس دوٚپُن، ژےٚ کیٛازِ؟ دوٚپُن، مےٚ حظ کَرے محنت، یہِ کھوٚت نہٕ کِہیٖنۍ۔ پوٚز؟ ہُمِس دوٚپُس، مےٚ حظ کٔر محنت، مےٚ کھوٚت۔ بادشاہَن دوٚپنَس، یہِ چھُ ہُمِس دِنہِ خلافت، ییٚمِس نہٕ کھوٚتُے۔ مےٚ ٲسۍ سڑیمٕتۍ دُشوَے بیٲلۍ پھٔلۍ دِتمٕتۍ۔ ژےٚ کَتہِ چھُے بدل اوٚنمُت؟ یہِ کیٛاہ چھُ؟ یہِ چھےٚ ٹھٔگِل کٔرمٕژ۔ اَتٮ۪تھ چھِ بیٛاکھ چیٖز، تۄہہِ ؤنِو خلافتٕچ کَتھ حظ۔ خلافتٕچ۔ خلافت برونٛٹھ چھِ ولادت۔ ولادت کیٛاہ گوٚو تہٕ عرض وَنَے بہٕ ژےٚ، عشقَس منٛز نہ چھِ خلافت، ولایت چھےٚ۔ ٹھیٖک۔ حج کوٚر رسوٗلِ کریٖم صلی اللہ علیہ وسلم اَکُے۔ اَکُے کوٚرُکھ۔ ییٚمہِ ساتہٕ حج مۄکلو تِمو کٔرِتھ، تِمو کوٚر خطبہٕ لاسٹَس، تِمو دوٚپ، دیٖن ہسا گوٚو مُکمل، جہاد تہِ ہسا گوٚو مُکمل۔ دوٚپہَس، وۄنۍ کیٛاہ؟ دوٚپنَکھ، وۄنۍ چھُ نفسَس سۭتۍ جہاد کَرُن ییٚتہِ یورٕ۔ وۄنۍ چھُ افضل جہاد کَرُن۔ اَمہِ کھۄتہٕ تھوٚد یُس جہاد چھُ۔ پَتہٕ ییٚمہِ ساتہٕ یِم درٛاے، أمۍ کوٚر بیٚیہِ اصحابَن کَتھ، ہے، تُہۍ پھِرِو واپَس۔ تِم ٲسۍ أڑۍ درٛامٕتۍ پنٛنیو وَتو کِنۍ، دوٚپنَکھ، یِم پھِرِکھ سٲری واپَس۔ یِم پھِرِ، یِم کٔرِکھ أکِس جایہِ مٲدان ژَکلہِ منٛز جمع۔ کعبہٕ نٮ۪بر نیٖرِتھ۔ دوٚپہَس، یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ کیٛاہ پوٚت آلوا پیٚتھ؟ أسۍ کیٛازِ کٔرۍ؟ دوٚپُکھ، ہے، کَتھ اَکھ حظ چھِ وۄنۍ مُکمل، ہے، دیٖن حظ چھُ نامُکمل، یہِ کَتھ حظ چھِ اَز ضروٗری کَرٕنۍ۔ اَمہِ پَتہٕ حظ مےٚ آو وحی۔ دوٚپہَس، کیٛاہ حظ چھُ؟ حضرت علی کرم اللہ تعالیٰ وجہہ، یہِ اوس أتی، أمۍ تُل یہِ پنٛنیو دستِ مُبارکو سۭتۍ تھوٚد۔ ییٚمہِ ساتہٕ کَژھے مُبارک رسوٗلِ کریٖم سٕنٛدِ صلی اللہ علیہ وسلم وٕچھنہٕ آیہِ، اَمہِ ساتہٕ یوٗتاہ گوٚو أمِس جُرت، أمۍ تُل یہِ پنٛنہِ اَتھن منٛز تھوٚد۔ دوٚپنَکھ، یہِ چھُ اِمام، ییٚمِس آیہِ پٮ۪ٹھَے ولایت کرنہٕ۔ تٔمۍ گنٛجو دستار، تٔمۍ خلافت کَس دِژ؟ حضرت صدیق اکبرس۔ سُہ گوٚو مشورن منٛز، اصحابین مشورن منٛز۔ گوٚو نا؟ مگر ہُمۍ سٕنٛز ولایت، تٔمِس آو تورے۔ تٔمِس آو جبریٖل امیٖن، تٔمِس گٔنٛڈیو حظ دستار۔ دوٚپنَکھ، دیٖن گوٚو وۄنۍ اینڈ۔ یوٗتاہ کیٛاہ اوس حضرت شاہِ ولایتس منٛز کہِ تٔمِس آیہِ اورے دِنہٕ حظ؟ آ، رسوٗلِ کریٖم صلی اللہ علیہ وسلم فرموو، بہٕ چھُس علمُک سمندر، اَمیُک دروازٕ چھُ حضرت علی۔ حضرت علیَن ووٚن، دوٚپُن، مےٚ نِش آو ژورِ لَٹہِ جبریٖل، مےٚ نِش آو ژورِ لَٹہِ، نبیَو ووٚن، مےٚ نِش آو دۄیہِ لَٹہِ۔ تۄہہِ کٔر واریاہ تہِ اَصٕل کَتھ حظ کہِ علی چھُ دروازٕ۔ اوٚتامَتھ ٲسۍ أسۍ علمٕچ کَتھ کَران۔ وۄنۍ کَپٲرۍ چھُ اَتھ وجوٗدَس اَژُن اَندَر؟ دروازٕ چھُ یہِ، دروازُک معاملہٕ چھُ، دَپان چھِ، یُس پٔرفیکٹ صحیح تصوف چھُ، بِلکُل۔ تَمیُک دروازٕ چھُ علی۔ بِلکُل۔ حیدر۔ بِلکُل۔ یہِ دروازٕ یُس چھُ، یُس یہِ دروازٕ علی ہٕنٛز، علی سُنٛد کَپٲرۍ چھُ اَژُن؟ اِنسان سٕنٛدِس أکِس صوٗفۍ سٕنٛدِ، صوٗفِس وجوٗدَس منٛز کَتہِ چھُ؟ وجوٗدَس منٛز چھا یہِ مُراقبَس منٛز میلان؟ ہے، بِلکُل، بِلکُل۔ ہے، ژےٚ جنت۔ ظفر صٲب، بہٕ حظ وَنَے ژےٚ، اگر اَصلی صوٗفیت وَنو، اَصلی پَزُتھ گوٚو، تیٚلہِ چھُ یہِ دروازٕ چشم۔ یِم چشم حظ۔ تیٚلہِ چھُ اَپٲری اَژُن اَندَر اَتھ کَنَس منٛز۔ اچھا۔ یہِ گوٚو حضرت عمر۔ یہِ گوٚو حضرت صدیق۔ یہِ گوٚو حضرت عثمان۔ تیٚلہِ چھُس اَپٲری اَژُن، علی کِنۍ دروازٕ منٛز چھُس اَپٲری اَژُن اَندَر اَتھ منٛز۔ صحیح۔ أتھۍ منٛز چھُ میلٮ۪س رسوٗلِ کریم۔ آ، وۄنۍ چھُ سلمان فارسی۔ سلمان فارسی، تِم ٲسۍ صحابی، اصحابی ٲسۍ یِم۔ فی الحال چھِ أسۍ گۄڈٕنٮ۪تھ کران یِمن ژۄن یارن ہٕنٛز کتھ حظ۔ بِلکُل، بِلکُل۔ گۄڈٕنٮ۪تھ کر اَسہِ یِمن ژۄن، تۄہہِ دیُتوٕ نِشاندِہی ہٲوٕ تۄہہِ یِتھ پٲٹھۍ۔ تۄہہِ کٔروٕ علی کرم اللہ تعالیٰ وجہہ یِمن چشمن ہٕنٛز حظ دٔلیٖل۔ بِلکُل۔ یِمن، یُس مُراقبہ چھُ یِوان اَسہِ۔ تَتھ منٛز کم چشمہٕ چھِ؟ مُراقبہ یُس چھُ اَسہِ منٛز حظ، یُس أسۍ مُراقبہ بِلکُل۔ اکھ چیٖز، اکھ گوٚو ذِکِر، بیٛاکھ گوٚو سُہ باقٕے چیٖز باقٕے۔ مگر یِمو منٛز ٹاپ تہٕ افضل ذِکِر چھِ یِوان ماننہٕ، ٹاپ مُراقبہٕ۔ مُراقبہٕ۔ یُس مُراقبہٕ چھُ، یعنی کہِ انگریزی پٲٹھۍ چھِ تَتھ وَنان یِم میڈِٹیشن۔ بِلکُل۔ میڈِٹیشن سلسلہ وارثیَس منٛز چھُ ساروی کھۄتہٕ اِمپاٹنٹ چیٖز حظ مُراقبہٕ۔ مُراقبہٕ۔ کیٛازِ مُراقبہٕ وغٲر چھُ اِنکَمپلیٖٹ سورُے۔ بِلکُل۔ عام مُراقبہٕ تہٕ خاص مُراقبس منٛز کٔرۍتو تھوڑا تفصیٖل۔ آ، بہٕ وَنَے، عرض کَرٕ بہٕ یِتھ پٲٹھۍ۔ یُس یہِ مُراقبہٕ گوٚو، اَسہِ چھُ وٕچھُن یہِ کیٛاہ گوٚو۔ نہ، بہٕ چھُس دَپان، عام مُراقبہٕ کیٛاہ چھُ، خاص مُراقبہٕ اگر نہٕ اَتھ مُراقبس منٛز پَرو کینٛہہ، تَتہِ پَرُن وَرُن گوٚو، اَتھ چھُنہٕ، یہِ چھُنہٕ، ژٕ کَر لا الہ الا اللہ، لا الہ الا اللہ، گیل تُلو نَکھٕ، سُے گوٚو کلمہٕ، کَر لا الہ۔ مُراقبہٕ گوٚو، ژٕ وَس سَنہِ سوٚدرَس سُنٛد۔ محیط کیٛاہ زانہِ ہُن۔ سہل چھا معنی بوزُن تہِ بوزان۔ راز ویرِ منٛز گژھُن۔ اہن حظ۔ تحقیٖق کَرُن، یہِ چھُ کَتہِ؟ یہِ کَتہِ چھُ مےٚ وَنان؟ یہِ کہِ ییٚتہِ تہِ ہٮ۪کو نبض وٕچھِتھ، ییٚتہِ تہِ ہٮ۪کو نبض وٕچھِتھ۔ یہِ دَڑکَن، یہِ چھُ پرٛٮ۪تھ جایہِ گژھان جِسمَس منٛز۔ چھا؟ یہِ کِتھ پٲٹھۍ چھُ؟ یہِ مُراقبہٕ أتھۍ سونٛچَس منٛز۔ أمِس چھُ 72 حَج یِوان مُجرا۔ ییٚمہِ ساتہٕ یہِ اَتھ تحقیٖقَس منٛز، یہِ دارِ بار ترٛوٚپرِتھ، دارِ بار ترٛوٚپرِتھ، مُراقبَس منٛز، سونٛچَس منٛز، تحقیٖقَس منٛز۔ أتھۍ چھِ وَنان مُراقبہٕ۔ مُراقبہٕ گوٚو نہٕ ژٕ بیٚہہ یِتھ پٲٹھۍ، پَتہٕ کَر لا الہ الا اللہ، ییٚتہِ تُل ضرب، ییٚتہِ ترٛاو لا الہ الا اللہ، ییٚتہِ چھُے انا، ییٚتہِ چھُے لطیفہٕ، یہِ چھُ دٔلیٖل، یہِ چھُنہٕ، یِتھ پٲٹھۍ چھُنہٕ گژھان یہِ۔ رسوٗلِ کریٖم صلی اللہ علیہ وسلم فرموو أکِس جایہِ، میت گُزرے۔ دربار اوس چلان رسوٗلِ کریٖم اَپٲرۍ۔ دوٚپُس، یا رسول اللہ، فلٲنۍ شخص حظ گُزریو۔ دوٚپُکھ، اچھا، کیٛاہ دٔلیٖل؟ دوٚپُن، یہِ حظ اوس روزٕ تہِ دَران، نٮ۪ماز تہِ پَران، حج تہِ حظ کوٚرُن، نٮ۪ماز تہِ اوس کَران۔ دوٚپُکھ، اَدٕ ٹھیٖک چھُ، دوٚپیو، مُسلمان گُزریو۔ مُسلمان گُزریو۔ ترٛیٚیہِ لَٹہِ اوس تِمَن عادت۔ دوٚپَس، یا رسول صلی اللہ علیہ وسلم، مُسلمان کیٛازِ چھُ مُسلمان؟ ییٚمۍ دوٚپُن، ہے، بہٕ وَنَے اَکھ چیٖز۔ أمِس نہ کَرِ نہٕ زانٛہہ شوق دِلَس منٛز، بہٕ کَرٕ ہا یہِ تحقیٖق نبی صلی اللہ علیہ وسلم۔ ہُم چیٖز آس کَران۔ ییٚمہِ ساتہٕ اصحابی اَکھ گوٚو رسوٗلِ کریٖمَس نِش صلی اللہ علیہ وسلم، یا رسول صلی اللہ علیہ وسلم، بہٕ حظ چھُس أکِس پَہرَس کَران توحیٖدٕچ کٲم، مےٚ حظ ژۄن پَہرَن کَران، ترٛٮ۪ن پَہرَن توحیٖدٕچ کٲم، أکِس پَہرَس چھُس کَران چٲنۍ کٲم۔ دوٚپنَس، ٹھیٖک ہے گوٚو۔ لاسٹَس ییٚلہِ درٛاو، دوٚپنَس، ہے، میٛٲنِس ہے ہُراوا کینٛہہ، جانٕے گٔیو۔ صُبحن آو، دوٚپنَس، یا رسول اللہ، بہٕ حظ چھُس دۄن پَہرَن کَران چٲنۍ کٲم، دۄن پَہرَن۔ دوٚپُس، ہے، ٹھیٖک ہے گوٚو، مگر میٛٲنِس ہے ہُراوا کینٛہہ، جانٕے گٔیو۔ پَتہٕ آو صُبحن، دوٚپُس، یا رسول اللہ، ژۄن پَہرَن چھُس چٲنی کٲم کَران۔ دوٚپُس، ژٕ میون، بہٕ چون۔ یا اللہ و ملائکتہ یصلون علی النبی۔ اللہ تعالیٰ ہَس وَنان، ژٕ چھُکھا نٮ۪ماز پَران؟ دَپان، مےٚ چھَنہٕ پَیی۔ ژٕ چھُکھا روزٕ دار؟ دَپان، نہ۔ ہے، ژٕ کیٛاہ تیٚلہِ کَران؟ بہٕ چھُس دروٗد پَران رسوٗلِ پاکَس پٮ۪ٹھ، ملائکہ ہٮ۪تھ۔ بِلکُل۔ ہے، تُہۍ تہِ پٔرِو۔ مُراقبہٕ چھُ یِہوٚے۔ یۄس تۄہہِ مُراقبٕچ کَتھ کٔروٕ کہِ مطلب یہِ کوٚر اَسہِ اَکھ مُراقبہٕ حظ کھڑا۔ ڈِفرنٹ سلسلن ہٕنٛدۍ لُکھ چھِ کران ڈِفرنٹ مُراقبہٕ۔ بِلکُل۔ یِمو مُراقبو منٛز کُس چھُ تُہنٛدٮ۪ن نظرن تل سلسلہ وارثیس منٛز کُس چھُ ساروی کھۄتہٕ افضل مُراقبہٕ؟ تحقیٖق، محبت، سونٛچ، عشق۔ نہ، مُراقبٕچ دٔلیٖل چھِ، اوٚتام ٲسۍ أسۍ اَکھ کَتھ کَران، مُراقبہٕ میٖنٕز یَتھ أسۍ وَنان چھِ، عام الفاظن منٛز چھِ وَنان مدعو گژھُن کُنہِ چیٖزَس کُن، مدعو۔ کنسنٹریشن۔ بِلکُل۔ یا کُنہِ چیٖزَس کُن دھیان کَرُن۔ تی یَتھ أسۍ وَنو دھیان۔ مےٚ کوٚر نا تی تحقیٖق۔ دھیان چھُ، اگرے یہِ چیٖز اَسہِ اوٚتامَتھ کھڑا کوٚر، یِم حظ چھِ، أسۍ حظ کوٚر چشمو سۭتۍ۔ بِلکُل۔ مگر قرآنِ مجیٖد چھُ کُل من علیہا فان۔ کُل من علیہا فان۔ یِمن سارنٕے چیٖزن، یعنی کہِ نفسن تہِ وَنو اَتٮ۪تھ۔ نفسس فان۔ اَتٮ۪تھ وَنو۔ کُل نفس ذائقۃ الموت۔ یُس یہِ وجوٗد چھُ، اَتھ وجوٗدس منٛز چھِ سٲری نفسٕے یٲتۍ۔ بِلکُل۔ یِمن چھُ سارنٕے فان گژھُن۔ ذات تہِ چھُ أتھۍ منٛز، صفات تہِ چھُ أتھۍ منٛز۔ مگر وۄنۍ کُس چیٖز چھُ سُہ چیٖز یُس مُراقبہٕ اصلس سۭتۍ اَسہِ وصل گۄڈٕ کَرِ؟ بہٕ دَپان، یہِ چھُ اَز درگاہ ووٚنُم، یہِ ہسا بنٛدٕ برونٛٹھ گۄڈٕ بوٗز پانہٕ مولا۔ بنٛدٕ برونٛٹھ گۄڈٕ موٗد پانہٕ مولا۔ یہِ چھُ داغ صٲبن ووٚنمُت۔ کس دِن حساب تی کر صلاح۔ یہِ چھُ وجوٗد چی دٔلیٖل۔ یہِ کِتھ پٲٹھۍ موٗد گۄڈٕ تہٕ یہِ موٗد پتہٕ، یہِ کیٛاہ؟ أسۍ ٲسۍ بدل کتھ کران کہِ گۄڈٕ کر اَسہِ مُراقبٕچ کتھ۔ مُراقبہٕ گوٚو، مُراقبہٕ مےٚ ووٚن کہِ مطلب ییٚتٮ۪تھ اگرے وجوٗدس سٲرسٕے فنا گژھُن چھُ۔ بِلکُل۔ قرآنِ مجیٖد چھُ کُل من علیہا، یُس ہسا یِم سٲری نفس چھِ، یِم ہسا گژھن فنا۔ سُے بُلبُلا رچھ پنجرس منٛز یُس نہٕ مگر وۄنۍ کتھ چیٖزس کُن چھُ اَسہِ مُراقبہٕ حظ گژھُن؟ سُے بُلبُلا رچھ پنجرس منٛز یُس نہٕ مٔری۔ تتھ گٔژھ نہٕ حظ آسٕنۍ سۄ نِشاندِہی۔ سُے بُل پوشا بوز کرنہٕ یُس نہٕ کھری زانٛہہ۔ اکھ چیٖز چھِ دِلٕچ دھڑکن۔ بِلکُل۔ اُکُن تہِ چھِ کنسنٹریشن۔ سُہ پوٚز۔ بیٛاکھ چیٖز چھُ ییٚتٮ۪تھ کنسنٹریشن۔ اہن حظ۔ بیٛاکھ چیٖز چھُ ییٚتٮ۪تھ کنسنٹریشن۔ بیٛاکھ چیٖز چھُ ییٚتٮ۪تھ کنسنٹریشن۔ مگر مین سلسلے وارثیَس منٛز کُس چیٖز چھُ سُہ کنسنٹریٹڈ مقام، ییٚتٮ۪تھ اِنسانَس کنسنٹریشن کَرُن تہٕ سُہ کوٚت نِیہِ تٔمِس؟ ایک صورت پکڑ لو، اسی میں آپ کو خدا ملے۔ آ، بِلکُل، أمِس گژھِ فناے فیک، أمِس گژھِ ہر زوٚن آسُن رہبرس کُن۔ یعنی کہِ تٔمِس گژھِ زوٚن آسُن رہبرس کُن۔ رہبرس، یہِ آسہِ وٕنکیٚنس کران، یہِ کتٮ۪تھ آسہِ، کِتھ پٲٹھۍ آسہِ، کیٛاہ آسہِ۔ اگرے تتھ ما پیٚیہِ، مضراب کٔمۍ تام تارُن، ییٚتہِ لٔج کتھ تام زیٖر۔ وَنو أسۍ قرآن کہِ حسابہٕ، حضوٗر اوس نہ شخص پرستی۔ نہ، نہ، عرض، آ، بہٕ وَنَے ژےٚ۔ صوٗرت پرستی چھَنہٕ، وٕچھ سا، بہٕ وَنَے ژےٚ کَتھ۔ نعتِ رسوٗل چھُنہٕ صلی اللہ علیہ وسلم، یا نعتِ رسوٗل چھُنہٕ کینٛہہ۔ قرآنس منٛز تہِ چھُنہٕ حض آمُت، یا رسول اللہ صلی اللہ علیہ وسلم، ان کو کہو کہ میں نے رسول آپ میں ڈالا ہے۔ بیعت چھِ کرٕنۍ، رسوٗل چھُ رہبر۔ بیعت چھُ رہبر۔ مےٚ کٔر فی الحال کَتھ حض، روز تہٕ روز چھُ بیعت گژھان۔ مےٚ کٔر فی الحال صوٗرتٕچ کَتھ۔ روز تہٕ روز چھُ بیعت گژھان۔ مےٚ کٔر نہٕ وُنہِ حض تَمِچ کَتھ کِہیٖنۍ حض۔ یۄس یہِ صوٗرت چھےٚ، وٕچھ، صوٗرتَس کَرٕ بہٕ یِتھ پٲٹھۍ عرض۔ اہن حض۔ اگر پیالہٕ اَنو، یہِ آسہِ ناپاک، اَتھ منٛز ترٛاوو دۄد، یہِ کیٛاہ گوٚو؟ یہِ تہِ گوٚو نا ناپاکٕے؟ بِلکُل۔ اگر پیالہٕ اوس صاف تہٕ دۄد اوس ناپاک، یہِ تہِ ناپاکٕے۔ ییٚمہِ ساتہٕ پیالہٕ تہِ اوس صاف، دۄد تہِ اوس صاف، یہِ بَنیو پاک۔ سیٖرت تہٕ صوٗرت۔ صوٗرت چھِ بیسٹ۔ مگر سیٖرت رُسٕے۔ ییٚمِس مُرشِدَس کُن اَسہِ وۄنۍ کنسنٹریشن کٔر۔ بِلکُل۔ یعنی کہِ اَسہِ کوٚر مُراقبہٕ کُنہِ چیٖزَس کُن، یہِ زون اَسہِ کہِ مےٚ چھُ پَنُن مُرشِد، مُرشِدَس سۭتۍ۔ اَکھ، یہِ گژھِ گُستٲخی تہِ تھوڑا رَژھ کھنٛڈ، بیٚٹھ پانہٕ وَنہٕ بہٕ کَتھ اَکھ حض۔ أکِس عام اِنسانَس منٛز، مےٚ چھَنہٕ پَیی مُرشِد سُنٛد نیچر کیٛاہ چھُ۔ مےٚ چھَنہٕ پَیی مُرشِد سُنٛد نیچر کیٛاہ چھُ۔ نیٚبٕرۍ کِنۍ چھُ سُہ صحیح۔ بِلکُل۔ مگر مےٚ چھُنہٕ أمۍ سُنٛد أنٛدرِم پَیی کہِ مےٚ طٲلبَس کِتھ پٲٹھۍ توٚر أمۍ سُنٛد أنٛدرِم فِکرِ۔ اَتہِ کَرٕ بہٕ عرض یِتھ پٲٹھۍ۔ ییٚمہِ ساتہٕ رسوٗلِ پاکَس نِش صلی اللہ علیہ وسلم حضرت عمر گوٚو ڈنٛڈٕ ہٮ۪تھ، توٚتَتھ بیٖٹھ تَتٮ۪تھ اَکھ نہٕ وۄندَے پَتہٕ تھوٚد وۄتھنَس، تَتہِ پوٚرُکھ کلمہٕ۔ ییٚمہِ ساتہٕ گُستاخ ٲسۍ تٔمِس یور گژھان لَڑٲے کَرنہِ، تَتہِ ٲسۍ دروازَے یوت ترٛاوان، نظر ٲس گژھان، تَتہِ ٲسۍ بیٚہان تٔتی پَران کلمہٕ۔ دَپان ییٚلہِ طٲلب گژھِ رہبرَس نِش، أمِس اگر گَرٕ گوٚو مٔشتٕے، کھٮ۪ن چٮ۪ن گوٚو أمِس مٔشتٕے، سکوٗنہِ قلب آو أمِس، أمِس چھُ صحیح پیٖر۔ یعنی کہِ طٲلبَس، أکِس یُس طٲلب چھُ، تٔمِسٕے گژھِ سکوٗنہِ قلب۔ بِلکُل، بِلکُل۔ اگر یہِ وۄپھٕ روٗد، اہن حض۔ اگر یہِ وۄپھٕ روٗد، یہِ بیوٗٹھ اَتٮ۪تھ أمۍ سٕنٛدِس کلامَس سۭتۍ دَپان، اگر عاشق وَنہِ غلط کلامہٕ، اللہ تعالیٰ چھُ صحیح کران۔ اگر أمِس غلط کلام تہِ ژَلہِ نیٖرِتھ، اللہ تعالیٰ چھُ صحیح کران۔ اگر أمۍ طٲلبَن أمِس ژرژوو، ہُتھ، یَتھ، تَتھ، کَتھ، یہِ لوٚگ أتھۍ پریشٲنی کُن۔ یہِ چھُنہٕ، بہٕ وَنَے ژےٚ اَکھ چیٖز دٔلیٖل۔ بہٕ ژاس اَندَر وجوٗدَس، مےٚ تھَپھ دِژ موجوٗدَس۔ یہِ چھُ ہُتھ پٮ۪ٹھ چٲنِس۔ صوٗرت پرستی، بُت پرستی، یہِ چھُ گۄناہ۔ یُس طریٖقت چھُ، اَتھ منٛز چھُ شرک ختم گژھان۔ شریعتَس منٛز چھُس بہٕ واریاہَن جایَن وٕچھان یِمَن شرک گژھان۔ طریٖقتَس منٛز چھُ، یَتھ منٛز چھُ کُنیر، اَتھ منٛز چھُنہٕ شرک۔ اَکھ چیٖز چھُ اَتٮ۪تھ، بیٛاکھ چیٖز حض، یہِ چھُ دِل، بیٚیہِ چھِ چشمہٕ تہٕ بیٚیہِ چھُ دٮ۪ماغ۔ یِم چھِ ترٛیٚشوَے چیٖز حض نفس یِوان۔ یہِ چھُنہٕ دِل۔ بہٕ چھُس فی الحال وَنان حض۔ آ، یہِ چھُ کھَجہِ مۄنٛجہِ، اَتھ منٛز چھُ خوٗن، یہِ چھُ حرام، یہِ چھُنہٕ دِل۔ فی الحال چھُ یہِ تہِ، یہِ تہِ تہٕ یہِ تہِ۔ بِلکُل۔ یِم چھِ اِن شیپ اَکھ نٮ۪بر کُن کھڑا کٔرِتھ نفسٕے فی الحال۔ بِلکُل۔ یِمو نفسو منٛزٕ کُس نفس چھُ اَسہِ حدس منٛز اَنُن؟ ییٚتٮ۪تھ اَسہِ بیٚیہِ مُراقبٕچ کَتھ، یَتھ کُن چیٖزَس کُن اَسہِ دھیان دِیہِ۔ کیٛازِ یِم چھِنہٕ نفسٕے یٲژ سٲری۔ بہٕ حض وَنَے ژےٚ اَکھ چیٖز۔ یعنی کہِ اَتھ چھُ ووٚنمُت حض کٔمۍ تام عٲرفَن تہِ، ژَٹُن نفسَس سٲری۔ سٲری کَلو، کھٹ کشف کرامژٕے۔ کشف تہٕ کرامژٕے۔ احمد صٲبَن ووٚنمُت۔ شمس صٲب چھُ وَنان۔ مغزِ وحدت چھاو کٔمۍ لوٗ۔ مغزِ وحدتٕچ دٔلیٖل چھِ۔ دۄن لالَن ہٮ۪مت کٔمۍ۔ مغزِ وحدت ما گژھِ، تَتھ تہِ ما وَنو أسۍ مُراقبہٕ، تَتھ کُن تہِ ما ہٮ۪کو أسۍ مُراقبہٕ؟ بہٕ وَنَے ژےٚ عرض یِتھ پٲٹھۍ دٔلیٖل۔ أسۍ نِمو مِثال یہِ ساز چھُ، رُباب چھُ تَتھ وَنان، اَتھ چھِ آسان سَتھ سُر۔ کٔژ سُر چھِس؟ بِلکُل۔ ییٚمہِ ساتہٕ یہِ اَتھ پٮ۪ٹھ چھُ کلام کھالان، گٮ۪وان چھُ، مگر گۄڈٕ چھُ اَتھ یہِ ٹایِٹ یِم سُر شیران۔ اہن حض۔ شیران چھُس سارے گامہ پاے۔ ییٚمہِ ساتہٕ یہِ شیران چھُس، فِٹ چھُ گژھان اَمہِ ساتہٕ سُر۔ اگر اَمہِ منٛز کانٛہہ لوٗز روزِ، یہِ دِیہِ، یہِ ہسا یہِ کھۄکھر آواز، بے سُر آواز دِیہِ۔ یہِ چھُ اَتھ سُرَس پٮ۪ٹھ بَناوان۔ بِلکُل۔ اَمہِ پَتہٕ چھُ اَتھ کَران کٲم، پَتہٕ چھُ اَتھ یِتھ پٲٹھۍ زیٖر، اَتھ چھُ وَزان بَم۔ پَتہٕ چھُ وَزان اَتھ بَم۔ پَتہٕ اگر اَتھ ہورٕ یورٕ دِیہِ یِتھ پٲٹھۍ زیٖر، اَتھ چھِ زیٖر یورٕ وَزان، تَتھ چھِ زیٖر وَنان تِم، یورٕ چھُس بَم وَزان، چھُس نا؟ یِم سَتھ سُر گژھان۔ باب کھار چھِ وَنان، سَتوَے زَنَم چھِ مےٚ نِش۔ باب کر وَنان، أکسٕے لحظس چھُ دیٖدار بَنان۔ أکِس لحظس چھُ دیٖدار۔ سَتوَے زَنم چھِ مےٚ نِش۔ یہِ چھُنہٕ ستھ زَنم وٕچھ حظ عرض وَنان۔ یہِ چھا یُس یہِ دیٖدار بَنان چھُ، یہِ چھا کھسنَس تہٕ وَسنَس منٛز بَنان؟ یہِ چھا اَکھ ژیوٗہ اَتھ منٛز آسان؟ دوٚپ رحیٖم صٲب سوپورِس طٲلب، دوٚپنَس، 27 ؤری حظ گٔمٕتۍ حظ یہِ پَکان۔ اَہَن حظ۔ تہٕ مےٚ ووٚن تَس یہِ، تٔمۍ ووٚننَس اورٕ، دوٚپنَس، رحیٖمَس پیٖر حظ چھِ آہُلنٛگ، تَس نا روٗدمُت نیاز تنٛگ، نَتہٕ چھا ویٖرٮ۪ن آسان ٹنٛگ۔ اچھا۔ پَتہٕ ووٚننَس، دوٚپنَس، کَتھ اگر وَنَے تہِ وَتھ چھے ٹیٚنگہِ تٔلی۔ کیٛاہ؟ ووٚننَس یہِ، بیٚیہِ ووٚننَس، کیٛاہ چھِو تُہۍ وَنان یہِ گۄڈٕ؟ دوٚپمو، کھسنَس تہٕ وَسنَس درمیان چھُ اَکھ ژیوٗہ اَکھ۔ پَتہٕ ووٚننَس، دوٚپنَس، کَتھ اگر بوزَکھ، وَتھ چھِ ٹیٚنگہِ تٔلی۔ پَتہٕ دوٚپنَس، ہے، مۄچاو حظ مےٚ مَس۔ دوٚپنَس، پٮ۪کھَے پایَس تیُتُے چھُے بَس۔ اگر پایَس پٮ۪کھ تیُتُے چھُے بَس۔ ژٕ کیٛاہ وَنان؟ 27 گوٚو پایَس چھُ کُنہِ جایہِ پیوٚن۔ پایَس پیوٚن، مُراقبَس، یُس ژٕ دٔلیٖل ٲسٕکھ وَنان۔ مُراقبٕچ دٔلیٖل، دٔپِو تُہۍ، مُراقبہٕ چھُ سُہ چیٖز۔ یوٚتام مٹا دے اپنی ہستی کو اگر مرتبہ چاہے۔ مُراقبَس دوران مےٚ ؤنۍتو، اَتھ چیٖزَس منٛز چھُ بیٛاکھ اَکھ چیٖز حظ فِکِر۔ عقل تہٕ فِکِر۔ عقل تہٕ فِکِر تور کوٚت سوزان؟ تور کوٚت؟ مالہِ ہیوٚک گوٚو کہِ مُراقبہٕ چھُنہٕ عقل تہٕ فِکِر تہِ کِہیٖنۍ۔ عقل تہٕ فِکِر تور کوٚت سوزان؟ اوٚتامَتھ گٔے نہٕ اَسہِ اَکھ کَتھ حظ، فِکِر چھِ روزان کَتھ تام چیٖزَس کُن۔ یعنی کہِ مُرشِدَس کُن چھُ اَسہِ فِکِر، سۄ چھِ فِکرٕے۔ اگر أسۍ ریسرچ حسابہٕ وٕچھو، فِکرٕے۔ بہٕ حظ وَنَے ظفر صٲب ژےٚ دٔلیٖل، تُہۍ کَتہِ پٮ۪ٹھ ڈل گیٹ پٮ۪ٹھ؟ اگر بہٕ وٕنکیٚنَس ژٕ وَنَے، ژٕ ٹوٗ سا چشم، ژےٚ یی، ژٕ وَن سا تَتہِ کٔدلہٕ کَپٲرۍ کیٛاہ گوٚو، ژےٚ یی کٔدل برونٛٹھ کُن۔ یی نہ؟ یہِ کَتھ منٛز چھُ ژےٚ پیوست گوٚمُت؟ یہِ چھُ فی الحال یِمنٕے منٛزٕے، یہِ چھُ فِکرِ منٛزٕے، یہِ چھُ عقلہِ منٛزٕے وۄنۍ مےٚ۔ یہِ چھُ گوٚمُت چشمَن منٛز ژےٚ پیوست، یہِ چھُ ریکارڈ اَکھ گوٚمُت ژےٚ اَتھ منٛز۔ بِلکُل۔ چھُنہ گوٚمُت؟ بِلکُل۔ یِتھَے پٲٹھۍ چھُ یہِ فناے شیخ گوٚمُت اَتھ منٛز۔ مطلب، یہِ چھُ گوٚو کہِ یہِ چھُ ییٚمہِ کُے وجوٗد چی کٲم چھِ، وجوٗدسٕے منٛز چھِ یہِ بٔسِتھ۔ یہِ چھُ گۄڈٕنٮ۪تھ فِکرِ سۭتۍ گۄڈٕ بَر ذِکرِ اذکارَس، نارَس بَننہٕ۔ گۄڈٕنٮ۪تھ فِکِر تہِ چھِ پَتہٕ پٮ۪وان ؤسِتھ۔ تیٚلہِ کُس چیٖز کَرَن بہٕ کنسنٹریشن؟ یَتھ جایہِ عقل آسہِ، تَتہِ یی نہٕ عشق، تَتہِ چھُ عشق ژَلان۔ مطمئن چھُس نہٕ بہٕ شاید أکِس چیٖزَس منٛز، مطلب، عقل تہٕ فِکِر۔ بِلکُل۔ وٕچھ حظ، عقل چھُ اَکھ چیٖز، تۄہہِ ؤنِو اِبتِداہَس منٛز اَکھ کَتھ اَکھ کہِ عقل آیہِ دِنہٕ۔ عقل آیہِ دِنہٕ۔ بِلکُل۔ آیہِ عقلہٕ دِنہٕ۔ بِلکُل۔ مگر یِم آسہٕ ازلے پیدٲیِش۔ عقل ٲس ازلے بٔنِتھ۔ اَہَن حظ، عقل ٲس ازلے بٔنِتھ۔ وٕچھ حظ، عرض وَنَے بہٕ یِتھ پٲٹھۍ، ییٚلہِ اِنسان سکوٗل چھُ گژھان، اَتہِ چھُ گۄڈٕ پَران الف زبر آ، بے زبر با، پَران چھُ یِتھ پٲٹھۍ دٔلیٖل۔ پَتہٕ ییٚمہِ ساتہٕ ہیٚرِم کلاس چھُ أمِس واتان، تَتہِ چھُ یِوان پروفیسر، سُہ چھُ پَتہٕ زبٲنی کَران لیکچر، تَتہِ چھُنہٕ کِتاب وِتاب آسان کینٛہہ، تَتہِ چھُ ذہن آسان، تَتہِ چھُ یہِ گژھان أمِس منٛز تٔرِتھ۔ بِلکُل۔ تَتہِ چھُ أمِس منٛز تٔرِتھ گژھان۔ بیٛاکھ کَتھ تہِ ؤنِو تۄہہِ کہِ چشمَن ہٕنٛزٕے کَتھ ؤنوٕ تۄہہِ، ییٚتٮ۪تھ تۄہہِ حضرت علی کرم اللہ تعالیٰ وجہہ نِشاندِہی کٔروٕ کہِ حضرت علی کرم اللہ تعالیٰ سُنٛد نِشاندِہی کٔروٕ تۄہہِ چشمہٕ أکِس صوٗفِس نِش۔ بِلکُل۔ یہِ چھا أمِس اَتٮ۪تھ اَندَر ژانان، یہِ چھا أمِس نٮ۪بَر کَڑان، یہِ کوٚتَتھ چھُ أمِس نِوان حظ؟ یہِ چشم کوٚتَتھ چھُ أمِس نِوان پَتہٕ؟ بہٕ وَنہٕ ژےٚ اَکھ چیٖز۔ چشمَن چھُ نٮ۪بَر تھَر، بُتھ چھُ اَندَر۔ سَتھ چیٖن ترٛٲیِتھ پَتھ چیٖن۔ یہِ چھُنہٕ یہِ چشم کینٛہہ۔ یہِ چھُنہٕ یہِ چشم کینٛہہ۔ چشمہٕ ترٛاوان نظر۔ یہِ چھُ اَتھ یُس اَصلی لایٹ اَتھ، یہِ چھُ پَتھ۔ یہِ کوٚتَتھ چھُ أمِس نِوان پَتہٕ پَتھ کُن؟ یہِ چھُ پَتھ چیٖن نِوان۔ کوٚتَتھ؟ پَتھ وَنہٕ اوسُس دِودارے، توٗرۍ ووتُم تَوَر۔ نہ، مطلب، یہِ چھا اَسہِ گژھان سُہ چیٖز جاے کہِ تَتٮ۪تھ تہِ یِیہِ میڈِٹیشن کرنہٕ؟ مطلب میڈِٹیشن۔ مطلب، یِم چشمہٕ، یُس یہِ اَسہِ دَرِ حیدر ووٚن۔ تَتٮ۪تھ چھِ گژھان، تَتٮ۪تھ تہِ بوز، تَتٮ۪تھ چھِ تَتٮ۪تھ تہِ چھا مُراقبہٕ تَتٮ۪تھ چھِ بٲطِن چشم گژھان پَتہٕ۔ سُہ تہِ چھا مُراقبٕچ جاے؟ سُہ چھُ مُراقبہٕ سۭتۍ تہِ گژھان تَتٮ۪تھ۔ سُہ چھا تَتٮ۪تھ مُراقبٕچ جاے؟ تَتٮ۪تھ چھُس پَتہٕ ہوٗ بہوٗ، تَتٮ۪تھ چھُس نہٕ تحقیٖق پَتہٕ کینٛہہ۔ دَپان، یَس یار دیٖدَن، تَس کیٛاہ چھُ پَرنُے، تَس وَن سجدَے کَرنُے کیٛاہ چھُ۔ پَتہٕ چھُ أمِس گژھان وصل ییٚلہِ گوٚو نا، وصل ییٚلہِ گوٚو، ییٚلہِ قطرٕ رَلیو، بہٕ وَنَے ژےٚ، قطرٕ رَلیو دٔریاوَس، یہِ کیٛاہ بَنیو؟ دٔریاو۔ دٔریاو رَلیو ہُتھ سۭتۍ، یہِ بَنیو سَمنٛدر۔ پَتہٕ ہٮ۪کو نہٕ اَتھ قطرٕ ؤنِتھ کِہیٖنۍ۔ پَتہٕ چھُنہٕ اَتھ قطرَس، قطرٕ چھُ اورٕ وَسان آب، اَتھ چھُ بامبر، بہٕ رَلہٕ ہا سَمنٛدرَس سۭتۍ۔ مےٚ چیوٚو ترٛیشہِ گِلاسا، یہِ بوٚر مےٚ وجوٗدَس منٛز، کۭژاہ سختی کٔرمٕژ۔ مگر پَتہٕ چھُ اَمہِ منٛز تہِ یہِ نیران۔ پَتہٕ چھُ گژھان زٔمیٖنَس منٛز جذب، اَتہِ چھُ نیران، گژھان اَمہِ منٛز ما نیرِ پَتہٕ وحدت نٔنۍ؟ کثرت منٛز چھُ وحدت نیران۔ کثرت منٛز چھُ وحدت نیران۔ وحدت نیرِ کثرت منٛز، لَژھِ منٛز چھُ لال نیران۔ أسۍ کَرو اَکھ چیٖز، تُہۍ چھِو پَنٕنۍ شٲعری تہِ چھو تۄہہِ واریاہ کینٛہہ کٔرمٕژ حظ، تہٕ وٕچھنہٕ کِنۍ وٕچھ مےٚ واریاہ، وٕنہِ چھُنہٕ تۄہہِ کِتٲبی شکل تہِ اَتھ کینٛہہ خاص دِژمٕژ کینٛہہ، لۄکٹُے وۄکٹُے چھُکُن، مگر فی الحال بوزو أسۍ تُہنٛدِ دانہِ مُبارکہٕ سۭتۍ پَنٕنۍ غزلہٕ اَکھ، تَمہِ پَتہٕ کَرو أسۍ کَتھ باتُک سِلسِلہٕ تھاوو جٲری۔ بِلکُل۔ تہٕ پَنٕنۍ غزلہٕ اَکھ بوزنٲیتو، بِلکُل، بِلکُل۔ تاکہِ شایقیٖنَن تہِ گژھِ اَمہِ سۭتۍ حظ۔ بِلکُل، بِلکُل، بِلکُل۔ بسم اللہ الرحمن الرحیم۔ با رہبر چھُ فخر الفنا۔ با رہبر چھُ۔ با رہبر چھُ فخر الفنا، بے رہبرس طمع سما۔ عشقہٕ مٔتۍ آسان لا طمع۔ بے رہبرس طمع سما۔ کل من علیہا سٲرسٕے فان۔ کعبہٕ مسجد تہٕ فرقان۔ واہ۔ عقبیٰ دُنیا تتہِ نو جمع۔ بے رہبرس چھُ طمع سما۔ 1,24,000 نبی مرسل۔ 18,000 عالم نبی مرسل۔ فان گوٚو بندٕ ہٮ۪تھ مولا۔ بے رہبرس چھُ طمع سما۔ فان ہٮ۪تھ۔ فان گوٚو بندٕ ہٮ۪تھ مولا۔ فان گوٚو بندٕ۔ گوٚو بندٕ ہٮ۪تھ مولا۔ اچھا۔ بے رہبرس چھُ طمع سما۔ شریعت طریٖقت تور ؤسۍ پیوم۔ حقیٖقت معرفت تتہِ گُم گوم۔ تمہِ جایہِ ؤسۍ پیوٚو فنا فی اللہ۔ بے رہبرس چھُ طمع سما۔ بقا گۄڈٕ مےٚ نٲلۍ ترووُم۔ خۄدِ خۄد مولا تتہِ رووُم۔ خۄدِ خۄد۔ خۄدِ خۄد مولا تتہِ رووُم۔ لامکان تمہِ جایہِ کتہِ جمع؟ واہ، واہ۔ بے رہبرس چھُ طمع سما۔ رام سیٖتا بیٚیہِ ژور یار۔ شام گٹہِ سدرۃ المنتہیٰ تراو۔ راونس رٲیِتھ بیٚیہِ راے کیٛاہ؟ بے رہبرس طمع سما۔ ذِکر و فِکر و فرض دٲیِم، داے وَن تہٕ اَتھ کیٛاہ تھایہِ قٲیِم؟ ذِکر و فِکر و فرض دٲیِم، داے وَن تہٕ اَتھ کیٛاہ تھایہِ قٲیِم؟ عاشق معشوق دۄشوَے فنا، بے رہبرس طمع سما۔ رنگِ ظلمات ارض و سماوات، یارن سوٗز نہ یارس ساتھ۔ واہ۔ معراج کٔرِتھ پتہٕ روٗد ما، بے رہبرس طمع سما۔ گۄڈٕ ییٚلہِ بوزُن تگہِ بوزگس، دوٚدمُت کتہِ ذات دزِ دوزگس۔ بیٚیہِ اَکہِ لَٹہِ ؤنۍتو۔ گۄڈٕ ییٚلہِ بوزُن تگہِ بوزگس، دوٚدمُت کتہِ ذات دزِ دوزگس۔ گۄڈٕ دوٚد پونٛپُر، پتہٕ دوٚد شمع۔ واہ۔ بے رہبرس طمع سما۔ فناے فنا، فنا جام نٲلۍ، پیش کر حمزن فنٕچ ڈٲلۍ۔ فناے فنا، فنا جام نٲلۍ، پیش کر حمزن فنٕچ ڈٲلۍ۔ داغ دِلدارس أمۍ کُے زۄنا، بے رہبرس طمع سما۔ ییٚمہِ پتہٕ بوزو، ماشاء اللہ، بڑٕ میٖٹھ تہٕ مٔدٕر کلام چھُ۔ یتھ منٛز کٔروٕ تۄہہِ کتھ اکھ حظ، سدرۃ المنتہیٰ۔ یہِ چھِ خاص کتھ کہِ شامہٕ گٹہِ۔ شامہٕ گٹہِ، یہِ وٲژ بیٚیہِ میڈِٹیشنٕچ کتھ حظ۔ بیٚیہِ ووت یہِ مراقبٕچ کتھ حظ۔ یہِ چھِ مراقبٕچ کتھ حظ بیٚیہِ اتٮ۪تھ حظ۔ یہِ چھِ مراقبٕچی دٔلیٖل اتٮ۪تھ۔ کیازِ مراقبہٕ ترِ تِمن نِش سمجھ یِم مراقبس منٛز گژھان آسن۔ سدرۃ المنتہیٰ چھِ سۄ جاے اکھ، یۄس ییٚتہِ گۄناہ چھُ یِوان منساونہٕ۔ ییٚتٮ۪تھ یِوان چھُ منساونہٕ، بِلکُل۔ یہِ سدرۃ المنتہیٰ منٛز امہِ برونٛٹھ کوٚر نبی پاکو صلی اللہ علیہ وسلم در حرم درٛاے تِم۔ در حرم۔ تہٕ گٔے مسجد اقصیٰ ہس کُن۔ بِلکُل۔ یُس یہِ حرم تہٕ اقصیٰ، اتھ کٔرۍتو تھوڑا وضاحت تصوفس منٛز، کیازِ معراج چھُ یُتُے۔ یہِ حظ چھُ کٔمۍ تام شٲعرن ووٚنمُت، در حرم وٲتِتھ شرع گوم گُم۔ عرض بوزو یِتھ پٲٹھۍ، یہِ چھُ سورُے پانسٕے منٛز۔ گوٚو، یُس یہِ کَمہِ حرمہٕ منٛز نیرِ حظ نٮ۪بر اَتٮ۪تھ؟ یُس رسوٗلِ پاک صلی اللہ علیہ وسلم۔ تٔمۍ کوٚر وجوٗدی معراج۔ بِلکُل۔ مگر ہُپٲرۍ چھُنہٕ حظ الصلاۃ معراج المؤمنین۔ مومنہٕ سٕنٛدِ خٲطرٕ چھِ نٮ۪ماز معراج۔ ییٚمِس چھُ یہِ، یہِ ہیٚکہِ روحٲنی معراج کٔرِتھ۔ ییٚمِس چھُنہٕ، یہِ ہیٚکہِ نہٕ وجوٗدی معراج کٔرِتھ کینٛہہ۔ بِلکُل۔ أمِس چھُ معراج، بوز، مگر معراج گژھِ نِدا گژھُن۔ بے سٲلۍ چھُنہٕ گژھُن۔ نٮ۪م گوٚو بے سٲلی۔ اَتھ گژھِ نِدا گۄڈٕ گژھُن۔ نِدا ییٚلہِ گژھِ، نِدا گوٚو رسوٗلِ کریٖم صلی اللہ علیہ وسلم تورَے۔ یورٕ دوٚپنَس نہٕ بہٕ گژھٕ۔ نِدا گژھِ أمِس گژھُن۔ ییٚلہِ أمِس نِدا گوٚو، بہٕ وَنَے ژےٚ کَتھ۔ کٲنٛسہِ چھُ کَرُن خانٛدر۔ أمِس چھُ گۄڈٕ بَرُن ڈاکہٕ خانہٕ، بیٚیہِ چھُ وَردَن اَنُن، بیٚیہِ چھُ جاے شیرُن، کِچَن شیرُن، ہُہ کَرُن، یہِ کَرُن۔ یہِ کۭژاہ طوالت چھِ أمِس۔ پَتہٕ چھُ أمِس گژھُن تہٕ اَنٕنۍ مہرِنۍ۔ آیَس نہ سختی، زٕ ژور ؤری لٔگۍ۔ پَتہٕ چھُ ییٚمہِ ساتہٕ سُہاگ راتھ وٲژ، أمِس مہرازَس ژایی نہٕ یہِ مہرِنۍ اَتھ کَمرَس منٛز، أمِس گٔے نہٕ یِم پونٛسہٕ ضایع، أمِس آو نہ لفی کھوٗژُر، عقلہِ کھٔسی گوٚو نہٕ۔ ییٚمہِ ساتہٕ پانٛژھ وقت نٮ۪ماز پٔرۍ، أمِس گوٚو نہٕ معراج۔ یہِ چھُ ہۄے کَتھا، مہرِنۍ ژایی نہٕ کَمرَس منٛز۔ پَتہٕ لیوٚکھنَس، لا صلاۃ بحضور قلب، تب تک نماز نہیں ہے جب تک دل حاضر نہ ہو جائے۔ ولا تقربوا الصلاۃ وانتم سکاریٰ، مت جاؤ نماز کی طرف جب تم نشے میں ہو۔ دولتُک نشہٕ، نیٚچوٮ۪ن ہُنٛد نشہٕ، گاڑِ ہُنٛد نشہٕ، جوٲنی ہُنٛد نشہٕ۔ مت جاؤ نماز کی طرف جب تم نشے ہو۔ اگر نہٕ حٲضِر طلب گژھی، تیٚلہِ لیوٚکھنَس وٲل اَنَے، وٲل یہِ اَنَے بہٕ۔ وٲل اَننہٕ، بے نمٲزِس ووٚنُن نہٕ کینٛہہ، گٮ۪وَن وٲلِس ووٚنُن نہٕ کینٛہہ، أمِس ووٚنُن، دوٚپنَس، "انل فحشائی والمنکر۔ اگر نہٕ ژےٚ یہِ بُرٕ کامہِ تَل گژھکھ ٹھیٖک، ژےٚ حٲضرِ طلب گٔے۔ حٲضرِ طلب گٔے، یہِ چھُ معراج۔ أتی سَمکھی۔ اگر تیٚلہِ چھُ لفی کُزُر، تیٚلہِ گٔے یہِ چھِ رسم۔ بہٕ چھُس عرض، اگر مےٚ مکان بنوو، یہِ بنوو مےٚ کنکریٖٹس منٛز، ہے، بِلہِ سۭتۍ گژھِ نہٕ گژھُن، یِتھ پٲٹھۍ گژھِ نہٕ گژھُن، ہُہ گژھِ نہٕ گژھُن۔ چھِ حظ؟ یوٗتاہ چھُس بہٕ اَتھ پٮ۪ٹھ سونٛچان، نٮ۪مازِ مُتعلِق کیٛازِ چھُس نہٕ بہٕ سونٛچان، یا گٔژھ مےٚ نَکھٕ وَسٕنۍ۔ بہٕ چھُس کران شالہٕ کٲم، اَتھٕ موٚزوٗرۍ۔ اگر بہٕ چھُس دَپان، یہِ فرد گژھُن تَمہِ آیہِ گژھُن، پَگاہ گوٚژھ وۄستہٕ اَتھ قبوٗل کَرُن۔ اگر یہِ خراب چھُ اَسہِ گژھان، سُہ چھُ دِوان واپَس، دَپان، "بہٕ نہ سا رَٹو نہٕ یہِ، اَسہِ چھُ پٮ۪وان رۄپیَس 2 لَچھ پٮ۪ٹھ، أسۍ چھِ مَران۔" بِلکُل۔ اگر یہِ نٮ۪ماز پگاہ أمۍ بُتھِس دِژ دٲرِتھ تہٕ وٲل اوٚنُن، تہٕ تیٚلہِ چھُنہ اَسہِ ترکِ صلات۔ بہٕ چھُس عرض وَنَے بہٕ یِتھ پٲٹھۍ، بہٕ چھُس کران، بہٕ چھُس وَنان پنٛنِس پانَس گۄڈٕنٮ۪تھ۔ یہِ اَکھ اوٚنٛگُج چھُ مےٚ ہاوان ظفر صٲبَس کُن، ترٛےٚ اوٚنٛگجہِ کَس کُن چھُ ہاوان مےٚ؟ ترٛےٚ اوٚنٛگجہِ چھُ مےٚ کُن ہاوان۔ یِتھ پٲٹھۍ ییٚلہِ بہٕ کٲنٛسہِ کُن وَنان یِتھ پٲٹھۍ، ترٛےٚ چھُ ہاوان پانَس کُن۔ بہٕ چھُس پانَس وَنان، اگر ژٕ نٮ۪ماز پَرَکھ، تیٚلہِ پَر سۄ نٮ۪ماز یۄس فرمانُ رسوٗلِ کریٖم اوس۔ اگر اَتھ منٛز کِبِر گٔے، حضرت عزازیٖلَن کۭژاہ عبادت کٔر، تٔمۍ کۭژاہ سجدٕ کٔرۍ، سُہ کوٗتاہ خۄدا شناخ اوس، تٔمۍ سُہ کوٗتاہ چھا خۄدا شناخ، تٔمِس کیٛازِ گوٚو ہُتھ منٛز یُن؟ اگر پَتہٕ کِبِر گٔے تہٕ مۄکلیو أتی۔ اگر حسد اوسُے، اگر دٕے اوسُے، اگر نفرت اوسُے، صفہٕ کیٛازِ چھِ مسجدِ منٛز کَرٕنۍ؟ پھیوٚک تہٕ پھیوٚک کیٛازِ چھُ رَلان؟ راتھ چھُ ہمسایَس تہٕ ہمسایَس گوٚمُت کینٛہہ، تیٚلہِ اَتہِ چھِ یِم رَلان، کور تہٕ کور چھُ رَلاوان۔ ییٚلہِ پَتہٕ بیٚیہِ روٗد یی، تیٚلہِ حظ چھُ اَسہِ خسارَس منٛز۔ بِلکُل۔ تیٚلہِ حظ چھِ أسۍ یَتھ مادیتَس پَتہٕ لٔگۍ مٕتۍ۔ اَسہِ حظ چھُ تھوٚمُت بٔلۍ، وَلہٕ سا أسۍ کَرو ہورٕ ٹھٔگِلا، ہے پَتہٕ دِمو خۄدایَس سجدہ تہٕ أتی کَرِ گۄناہَن عفو، کیٛاہ کَرِ گۄناہَن عفو؟ بِلکُل۔ مےٚ وَن تہٕ ژٕ اَکھ چیٖز دٔلیٖل، ژور ملک چھِ أمۍ أمِس سۭتۍ تھٲومٕتۍ، جبریٖل چھُنَس تھوٚمُت، میٖکٲیٖل کھٮ۪ن چٮ۪ن چھُس دِوان، ہُہ چھُس کَران، یہِ چھُس کَران، سورُے چھُس پَکناوان۔ یہِ کیٛازِ چھُ پَتہٕ أمۍ سُنٛد یہِ قال و بلیٰ، یہِ کیٛازِ چھُنہٕ یہِ کَران پوٗرٕ، وعدٕ کیٛازِ چھُنہٕ یہِ پوٗرٕ کَران؟ یہِ کیٛازِ چھُ اَتھ زَڈ کَڑان؟ یہِ کیٛازِ چھُ اَتھ ٹِکٹَن بَناوان؟ یہِ کیٛازِ چھُ اَتھ جعل سٲزی اَتھ منٛز کَران؟ کیٛاہ حظ دٔلیٖل؟ وۄنۍ چھُ أمِس ہُہ عقلِ کھٔسی وَنان، ہے، ژٕ کَر یہِ جل جل یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یہِ چھُ أمِس یِہوٚے کَران یہِ۔ چھُنہٕ أمِس، أمِس چھُ صحیح کَرُن۔ اگر دَپان کٲنٛسہِ لیٚکھ تہِ کَڑو، سۄ تہِ گژھِ وَژھِ مٲنٛزِ کَڑٕنۍ۔ ٹھیٖک۔ وۄنۍ بِلِسانی، ییٚمہِ سۭتۍ یہِ وَنو تصدیٖق، یہِ گژھِ مۄہر ترٛاوٕنۍ۔ بادشاہ، مۄہر چھُ ییٚمِس بادشاہَس اَتھِ۔ یہِ چھُ وَنان پَتہٕ گژھِ، اگر کٲنٛسہِ نِش یِمو درخواست، سُہ دِیہِ تور تَتھ دستخط کٔرِتھ، نہ یوٚتام نہٕ مۄہر ترٛاوِ، توٚتام لَگہِ نہٕ سُہ۔ وۄنۍ گژھِ نہ مۄہر ترٛاوٕنۍ۔ یَتھ چیٖزَس مۄہر گٔے، سُے گوٚو تصدیٖق، سُے گوٚو بیعہ۔ بِلکُل۔ اچھا، دوٚیِم چیٖز چھُ بیٛاکھ کَتھ حظ کہِ ترٛےٚ چیٖز آیہِ، اوٚتامَتھ کَرے اَسہِ سٹاٹَس تہِ یِہوٚے کَتھ حظ، شیطان۔ بِلکُل۔ یہِ آو ترٛٮ۪ن حِصَن منٛز حظ ڈِسٹرٛبیوٗٹ کَرنہٕ۔ گۄڈٕ اوس یہِ عزازیٖل، پَتہٕ بَنیو یہِ اِبلیٖس، پَتہٕ بَنیو یہِ شیطان۔ اگرے أسۍ عزازیٖل سُنٛد مُقام وٕچھو، یہِ چھُ ملکوتُک مُقام۔ عزازیٖل اوس أمِس تھوٚد مُقام۔ اوس تھوٚد مُقام۔ تَتہِ چھُس بہٕ أمِس وَنان حضرت عزازیٖل۔ اَمہِ پَتہٕ بَنیو یہِ اِبلیٖس۔ یہِ بَنیو عزازیٖلٕے اِبلیٖس حظ۔ أمِس یہِ وٕچھ بہٕ، یہِ چھُ قرآنِ مجیدَس منٛز فرماوان، "لقد خلقنا الانسان فی احسن تقویم، ثم رددناہ اسفل سافلین۔" بِلکُل۔ مےٚ ہسا بنوو اِنسان تھٔدِس پیمانَس پٮ۪ٹھ، مگر ییٚلہِ نسا یہِ اَتھ پٮ۪ٹھ پَتہٕ پَکہِ، ثم رددناہ اسفل سافلین، یہِ چھُس بہٕ سافلینَس منٛز والان، یہِ چھُس بہٕ پَتھر ژھٕنان، أمِس چھُس بہٕ یِم سٹار وِٹار والان۔ أمِس وٲتۍ یِم سٹار۔ اچھا۔ یہِ بَنے اِبلیٖس۔ اچھا۔ شیطان کِتھ پٲٹھۍ پیوس پَتہٕ ناو؟ پَتہٕ یِم أمِس وٕچھ، أمِس یِم صفت چھِنہ پَتہٕ، یِم أمۍ سٕنٛدۍ کار چھِنہ، یِم أمۍ سٕنٛدۍ کار چھِ، پَتہٕ ییٚلہِ یہِ زیادٕ گِریو، پَتہٕ وَنہوس شیطان۔ أمِس ہیٚکیٛاہ آشکار، ہیٚکیٛاہ کُنہِ چیٖزَن منٛز گٔژھِتھ شیطان سٕنٛز نیچر ہیٚکیٛاہ أمۍ سُنٛد گٔژھِتھ حظ؟ یہِ أمۍ سُنٛد نیچر۔ عرض بوٗزِو، دَپان یہِ نسا ہیٚکہِ نہٕ دۄن روٗپَن، ترٛٮ۪ن روٗپَن منٛز یِتھ کینٛہہ۔ نہ، میون وَننُک غرض چھُنہٕ یہِ کینٛہہ۔ میون وَننُک غرض چھُنہٕ کینٛہہ۔ روٗپَن ہٕنٛز کَتھ کٔر نہٕ مےٚ کِہیٖنۍ۔ مےٚ دوٚپ، اگرے حظ کانٛہہ چیٖز کَرَن بہٕ، ییٚتٮ۪تھ چھُ اَسہِ برونٛٹھ کَنہِ ایڈاپٹر۔ اَتھ چھُ ایڈاپٹر ناو۔ بِلکُل۔ أمِس شیطانَس زَن آسہِ اَسہِ ناو کَرُن۔ یہِ کَتھ چیٖزَس منٛز کَرون أسۍ؟ ایڈجسٹ۔ یہِ کَتھ چیٖزَس منٛز وٕچھون أسۍ؟ یہِ حظ چھُ پانسٕے منٛز، اگر أسۍ پَرو أمِس چھا شکل کانٛہہ؟ نہ، نہ حظ۔ أمِس چھا وجوٗد کانٛہہ؟ یہِ حظ چھُ تٲثیٖر۔ تٲثیٖر۔ یہِ چھُ تٲثیٖر، أمِس تہِ چھُ یِہوٚے وجوٗد۔ اگر أسۍ پَرو اعوذ باللہ من الشیطان الرجیم، تیٚلہِ چھُ پانَے ژَلُن۔ اچھا۔ تیٚلہِ چھُ پانَے ژَلُن۔ أسۍ کَس چھِ پھۄکھ لاگان؟ تٔمِس کَتہِ چھُ دستار گٔنٛڈِتھ؟ ہے، وٕچھ حظ، ازل چھُ زٕ، اَکھ چھُ مہلک، بیٛاکھ چھُ مطلق۔ حمزٕ شاہ چھُ غلط کران۔ ہے، یا کوٚر شیطانن، کھالان چھُس أمِس کَلَس۔ ہے، یہ ہم خود کرتے ہیں، شیطان چھُنہٕ یہِ کران کِہیٖنۍ۔ کیٛازِ چھُنہٕ یہِ کران؟ أمِس چھُنہٕ دستار دِتھ، یہِ چھُ أتی پانسٕے منٛز۔ ییٚکیٛاہ یِتھ پٲٹھۍ چھُس بہٕ، یہِ چھُ أنٛدرٕ منٛگان، ہے، مےٚ گژھِ یہِ گٲڑۍ، ہے، مےٚ گژھن ناٹہٕ۔ یہِ چھُنہ، یہِ زانن بہٕ، یہِ زانہِ ہر کانٛہہ أمِس۔ ہے، مےٚ گژھِ یہِ ہُتھ پٲٹھۍ، مےٚ گژھِ۔ وۄنۍ کَمہِ سۭتۍ گژھِ اَسہِ حظ، اگر أسۍ عام شایقیٖن تہِ چھِ اَسہِ وٕچھان حظ، أکِس صوٗفۍ سٕنٛدِ نظرٕ تَلہٕ حِسابَس منٛز اگر أسۍ صوٗفۍ ییٚژھِ، أمِس کَتھ چیٖزَس پٮ۪ٹھ چھُ أمِس پٮ۪ٹھ دستگاہ ییٚتٮ۪تھ یہِ أمِس کنٹرول ہیٚکہِ کٔرِتھ، تٔمِس کیٛاہ چھُ پلان آسان کَرُن تیٚلہِ؟ بس یہِ حُکمِ اشراق یُس بہٕ ٲدۍ اوسُس کران عرض، أمِس چھُ، یہِ گژھِ ذبح، أمِس گژھِ حُکمِ اشراق، أمِس گژھِ، یہِ چھُ، ٲدۍ کَرے مےٚ عرض، اَز زرگر چھُ وَنان، اکھ أمۍ زَنمَے دۄن کاردارن، مول موج۔ ہے، اکھ بولدان مٔنٛزۍ تَنناوان، یہِ کَپٲرۍ زاو؟ اکھ کُس آو کَتہِ؟ أمِس کَرِ رہبر پَتہٕ یہِ۔ أمِس کَرِ پَن ہیٚکہِ نہٕ اَتھ کٔرِتھ، علم ہیٚکہِ نہٕ اَتھ کٔرِتھ، عام لُکھ ہیٚکہِ نہٕ أمِس کنٹرولٕے کٔرِتھ۔ یہِ چھُ یوٗت طاقتور، یہِ چھُ یوٗت طاقتور، أمِس چھِ کم کم پیغمبر گِرٲومٕتۍ۔ أمِس چھُ زبردست طاقت۔ أمِس ہیٚکہِ نہٕ عام نفر پوٗجِتھ کینٛہہ۔ أمِس یوٚتانۍ نہٕ، وٕچھ بہٕ وَنَے ژےٚ اَکھ چیٖز، یوٚتانۍ نہٕ وارثِ پاک رحمتہ اللہ علیہ وَنان، دَپان، ژےٚ چھُیا ہَکھُر گوٚنٛڈمُت، ہَکھُر تھوٚومُت، أمِس چھُکھ اِنجَکشَن کَران، کھٮ۪ن چھُتَس بنٛد کوٚرمُت، چھُے نوتوان کوٚرمُت۔ پَتہٕ چھِ حظ رَزا گٔنٛڈِتھ پَکان نیوٗتَن ہُمِس وارِ نِش، دَپان، یہِ کھیٚیہِ نہٕ أمۍ سُنٛد حقٕے۔ دَپان، ژٕ دِ أمِس کھٮ۪ن، ژٕ بَناوَن یہِ طاقتور ہَکھُر، زبردست تیز گژھِ۔ پَتہٕ گنٛڈُس رَز، پَتہٕ نِن لُکُن زاکَس منٛز، پَتہٕ گژھِ نہٕ آب کھیوٚن۔ یوٗتاہ چھُ اِبلیٖس، بہٕ اوسُس دَپان، اِبلیٖسَس گژھِ یوٗتاہ نزدیٖک گژھُن، منٛزٕ گژھِ روزُن کپرَے یٲژ فرق۔ عاشق چھُ أمِس یوٗتاہ نزدیٖک گژھان، منٛزٕ چھُ روزان کپرٕچ یٲژ، مگر پَتہٕ چھُس نہٕ کٲم کران کِہیٖنۍ۔ اَتٮ۪تھ چھُ شیطان پَتہٕ بٲزِ یاران، دَپان، ہو وٕچھِو، ییٚتٮ۪تھ ہا ووت ییٚمۍ اَتہِ مےٚ دھوکہٕ۔ نَتہٕ چھُ اعوذ باللہ شیطان بوٗزتھٕے ہُمِس چھور ژَلان نیٖرِتھ، ہے، سُہ کیٛاہ حظ گوٚو، یہِ کیٛاہ تُہٕنٛدِ وَننُک مطلب چھا زِ کہِ أمِس چھِ شکل، أمِس چھُ کانٛہہ وجوٗد؟ مےٚ چھُ یی بوزُن حظ، بس بہٕ کرن أتٮ۪تھ یہِ کَتھ مۄکلاوَن بہٕ، أمِس چھا کانٛہہ آدم رویہِ چھُ ہر کُنہِ چیٖز، ہر کانٛہہ چیٖز چھُ آدم رویہِ۔ وٕچھ حظ بہٕ وَنے، کانٛہہ چھُ اِبلیٖس بٔنِتھ آسان، شیطان بٔنِتھ آسان، چھُنہ؟ یہِ چھُنہ آدمٕے۔ اچھا۔ یہِ کَتہِ چھُ ہورٕ کَنہِ غٲبی منٛز کانٛہہ نفرا یِوان؟ یہِ تہِ چھُ یِہوٚے شکلا۔ ہٮ۪س کَتھ چیٖزَس وَنو تیٚلہِ أسۍ؟ زیٖنت دِژٕم یَتھ خاکدانَس بینٲیی چھِ پٔرۍزان۔ زیٖنت دِژٕم یَتھ خاکدانَس، وارثِ پاک وَنان، اگر لگاو ہے سب کچھ ہے، اگر لگاو نہیں خاک ہے۔ بیٚیہِ ووتُکھ مرکبَس نِش۔ اگر لگاو ہے سب کچھ ہے، اگر لگاو نہیں ہے تو خاک ہے۔ اگر دلچسپی آسہِ، ژٕ وٕچھکھ کُلِس کُن، یہِ بَنہِ نوٗر، یہِ چھُ نوٗر۔ اگر نہٕ دلچسپی آسہِ، یہِ چھِ میٚژ۔ ہرمۄکھ۔ اگر أسۍ اکھ چیٖز کرو، ہرمۄکھس منٛز چھٔکرِتھ اگر أسۍ اکھ چیٖز کرو ناو، مطلب، یہِ چھُ میون کنسپٹ اکھ، مطلب، یہِ چھُ میون سونٛچ۔ یِم انسانس منٛز رایہِ چھِ، یہِ انسان سُنٛد وٕچھُن چھُ، یہِ انسان سُنٛد سونٛچُن چھُ، یہِ انسان سُنٛد مُشُک ہیوٚن چھُ، یہِ انسان سُنٛد بوزُن چھُ، یہِ ہیٚکہِ نہ شیطان ٲسِتھ؟ آ، بہٕ چھُس بولان، یِم رایہِ چھِ نا، یِم خیالات چھِ گژھان، یِم خیالات چھِ اِنسانَس یِوان، رایہِ چھِ گژھان، یِمے گٔے شیطٲنی اوصاف۔ یُس عشقَس منٛز گوٚو، مگر اَتٮ۪تھ ما روٗز أمِس شکل وۄنۍ کٕہٕنۍ حظ؟ اَتٮ۪تھ ما بَنیو أمِس وجوٗد کٕہٕنۍ؟ نبیَس منٛز گوٚو، سُہ چھُ بے حٮ۪س۔ سُہ چھُ، نہ چھُ تٔمِس دُنیہُک پَتہ، نہ چھُ تٔمِس اِسلامُک پَتہ۔ چلو، یہِ ٹاپِک کرو أسۍ اَتٮ۪تھ حظ، یہِ سپداوو أسۍ۔ اَتہِ پَتہٕ وَنان چھِ تھوڑا رَژھ کھنٛڈ کٔرۍ تو بیٚیہِ بیٚکِس أکِس کَتھِ واش، اَمہِ پَتہٕ کرو أسۍ تھوڑا کنکلوٗڈ۔ اَکھ چھُ نبی حظ، بِلکُل۔ یِم پَتھ کُن آیہِ۔ تَمہِ پَتہٕ چھُ بیٛاکھ اَکھ چیٖزا، اَکھ عام کَتھا اَکھ چھِ دَپان، اگرے نبی تہِ ڈایَن گزَن تَل وَسہِ، یہِ کھسہِ نہٕ زانٛہہ۔ علمدارَن فرموومُت۔ یہِ چھُ علمدار حظ وَنان۔ بِلکُل۔ یَپٲرۍ چھِ أسۍ وَنان حظ، عام کَتھ چھِ سٲنۍ حیاتن نبی۔ حیاتن نبی۔ ہُتھ نبیَس، یَتھ نبیَس تہٕ یَتھ نبیَس منٛز کیٛاہ فرق؟ أسۍ کِتھ پٲٹھۍ پرٛزناوو یہِ حیات؟ بہٕ وَنَے ژےٚ کَتھ۔ وٕچھ حظ، بہٕ وَنَے ژےٚ کَتھ۔ گۄڈٕنٮ۪تھ چھُ مُسلمانَس پَرُن کلمہ۔ لل دٮ۪دِ ووٚن، دوٚپُن، کلمے پوٚرُم، کلمے سوٚرُم۔ پوٚرمُے یوت نہٕ کینٛہہ، کلمے سوٚرُم۔ کلمے ہَنہِ ہَنہِ مویَس توٚرُم۔ کلمے بنوو مےٚ پننُے پان۔ لا الہ الا اللہ، لا الہ الا اللہ۔ لا گوٚو کِہیٖنۍ نہٕ، الا اللہ گوٚو اثبات، ہُہ چھُ نفی۔ ییٚمہِ ساتہٕ یہِ نفیَس منٛز گوٚو، أمِس چھَنہٕ یہِ پَتہ، ییٚلہِ أمِس اثبات گوٚو نا، أمۍ لوٚب حیاتِ نبی، یُس نہٕ مَرِ زانٛہہ۔ أمۍ لوٚب حیاتِ نبی، یہِ مَرٮ۪س نہٕ زٕہٕنۍ۔ یہِ یِیَس پیٖر سٕنٛزِ شکلہِ منٛز۔ یہِ چھُس ییٚتہِ تہِ سۭتۍ، تَتہِ تہِ سۭتۍ، یہِ چھُس قبرِ منٛز تہِ سۭتۍ۔ یہِ چھُس ہر جایہِ چھُ سۭتۍ یِہوٚے۔ دَپان، ترٛےٚ یار چھِ ہر کٲنٛسہِ اِنسانَس۔ کٔژ یار چھِ؟ ترٛےٚ۔ بِلکُل۔ زٕ چھِ، اَکھ چھُس یِوان اَڑووٚت تام سۭتۍ، بیٛاکھ چھُس یِوان بیٚکِس جایہِ سۭتۍ، تہٕ لاسٹَس تام چھُس یِوان اَکھ یار سۭتۍ۔ پَتہٕ یِم چھِ دِوان۔ اَکھ یار گوٚو رۄپَے، بٮ۪مار گوٚو، أمِس لٔج رۄپَے، أمۍ کوٚر دَگہِ فرق، رۄپَے ژٔج واپَس۔ پَتہٕ موٗد نیٚچوٗ، تُلۍ نَکھَس کٮ۪تھ، تہٕ یہِ چھُس بیٛاکھ یار، تُلُن ترٛووُن قبرِ منٛز، یہِ تہِ چھُس اَتہِ ژَلان واپَس۔ یہِ تہِ چھُس نہٕ۔ بیٛاکھ یارا چھُ دَپان، ہو، هو الأول، هو الآخر، هو الظاهر، هو الباطن، هو على كل شيء۔ ہے، بہٕ چھُسے ژےٚ سۭتۍ۔ ژٕ کیٛازِ چھُکھ بامبران؟ یہِ چھُ أمِس یِہوٚے سۭتۍ۔ اثبات ییٚلہِ أمِس گوٚو۔ علمدار وَنان، بہٕ آس تہِ سیوٚدُے، درٛاس تہِ سیوٚدُے۔ سیوٚدِس ہوٚل کَرٮ۪م کیٛاہ؟ بہٕ تَس گوس ییٚتہِ تہِ ویوٚدُے۔ ویوٚدِس ویوٚد کَرٮ۪م کیٛاہ؟ ییٚمۍ ییٚتہِ وُچھ، سُے چھُ بیٖنا۔ دَپان، جو یہاں اندھا ہے، وہ وہاں بھی اندھا ہے۔ ییٚمۍ نہٕ ییٚتہِ وُچھ، سُہ چھُ تَتہِ تہِ اوٚن تہٕ ییٚتہِ تہِ اوٚن۔ اثبات، تیٚلہِ کیٛاہ کَرنہِ آو یور یہِ؟ ژےٚ بَتہٕ کھیٚنہِ آمُت ییٚتہِ؟ تیٚلہِ چھُ رۄپیہِ کانہٕ ہُمِس جانوَرَس، تٔمِس تہِ چھُ نفس، سُہ تہِ چھُ کھٮ۪وان کَران ہُہ یہِ۔ ووٚتھ تہٕ موٗد، تیٚلہِ کیٛازِ چھُ؟ ییٚمِس کیٛازِ پیوٚو اشرف المخلوقات؟ ییٚمِس ہُمِس چھُ فرق۔ ییٚمِس چھُ یہِ تحقیٖق کَرُن۔ یہِ چھُ أمِس پٮ۪ٹھ لٔج، أمِس چھُنہٕ یُتُے یوت کَرُن کٲم، گَرَے یوت پَکناوُن، یہِ چھُ کارِ ابدال۔ تیٚلہِ اوس نا پرٛانیو نبیو تحقیٖق کوٚرمُت کِہیٖنۍ؟ آ، بہٕ وَنَے ژےٚ، عرض وَنَے بہٕ ژےٚ۔ یِم پرٛٲنۍ نبی ٲسۍ، یہِ چھِ گُستٲخی گژھان وَنُن۔ تِمن تہِ اوس عقلِ کھٔسی ٲس تِمن پٮ۪ٹھ طٲری گٔمٕژ واریاہن جاین۔ تِمن گوٚو نہٕ پوٗرٕ تحقیٖق گوٚو نہٕ کینٛہہ۔ پوٗرٕ تحقیٖق گوٚو کوٚر یہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ تِمن کتٮ۪تھ گوٚو یہِ توٚتام اوس تحقیٖق؟ اِنکَمپٕلیٖٹ۔ تِمن کتٮ۪تھ گوٚو یہِ تحقیٖق؟ گۄڈٕ بوز عرض، ییٚلہِ ہُہٕنٛز کِتاب آیہِ منسوخ تہِ کرنہٕ، آیہِ نا کرنہٕ، گوٚو تَمیُک مطلب گوٚو یہِ ہسا چھِ اِنکَمپٕلیٖٹ کِتاب۔ اَمہِ نِش بَنٲیِو سا ہایڈوز کینٛہہ، اَمہِ نِش بَنٲیِو برٛونٛہہ، علم چھُ وَنان پَتہَس، علم چھُ وَنان پَتہَس۔ تُہۍ بَنٲیِو سُہ علم، سُہ پَتہ بَنٲیِو، ییٚمہِ منٛز یہِ نیرِ۔ پَتہ قرآن پاک۔ أمۍ کوٚر مُکمل۔ یُس یہِ قرآن آو اَسہِ، یہِ آو، أمۍ کِتھ پٲٹھۍ کوٚر مُکمل؟ یہِ آو رسوٗلِ پاکَن صلی اللہ علیہ وسلم 40 ؤری پَتہٕ۔ آ۔ مگر تَمہِ برونٛٹھ کیٛاہ اوس تیٚلہِ حظ؟ حضوٗر صلی اللہ علیہ وسلمن کۄس عقل ٲس تَمہِ برونٛٹھ؟ بہٕ چھُس وَنان، یہِ اوس ازلے مقبوٗل، گۄڈٕنیتھ وَنو أسۍ، یہِ اوس ازلے مقبوٗل۔ سۄ چھِ نہ حظ آلریڈی، چھِ حظ کَتھ بوٗزِو تُہۍ میٛٲنۍ۔ رسوٗلِ پاکَن صلی اللہ علیہ وسلم اوٚتامَتھ ٲسۍ نبی، تۄہہِ ووٚنوٕ وٕنی کہِ گُفتار چھُ تُہُنٛد کہِ اوٚتامَتھٕکۍ پیغمبر ٲسۍ، یِم ٲسۍ، یِمَن پٮ۪ٹھ یِم مُرسل ٲسۍ۔ بِلکُل۔ یِم مُرسل ٲسۍ۔ بِلکُل۔ یِمَن آو کرنہٕ، یِم آیہِ منسوٗخ کرنہٕ۔ بِلکُل۔ یِہٕنٛزٕ کِتابہٕ آیہِ منسوٗخ کرنہٕ۔ بِلکُل۔ مگر تاجدارِ انبیاہَس پیٚیہِ 40 ؤری پتہٕ اقرأ باسم ربک الذی خلق۔ بِلکُل، بِلکُل۔ اعلانِ نبوت کرٕنۍ۔ یِمن 40 ؤرین کیازِ اتھ کیٛاہ چھِ ناو آو نہٕ یِمن، مطلب، یہِ حظ یہِ قرآن سوزنہٕ، یہِ کیازِ آو؟ بہٕ حظ وَنَے عرض، دَپان، رہبر تہِ ہسا گژھِ، اکثر وَنان، رہبر تہِ گژھِ 40 ؤری پتھ کرُن۔ کیازِ؟ اوٚتام چھُ رطوبت اِنسانَس منٛز آسان، یہِ چھُ خٲرِج گژھان۔ کیٛاہ چھُ گژھان خٲرِج؟ مثال، أسۍ نِمو نر تہٕ مادٕ۔ ییٚتہِ چھُ نر مادٕ، تَتہِ ما چھُ؟ تَتہِ گٔلۍ، عشقَس نِش چھُ گَلان نر مادٕ، تَتہِ چھُ نر مادٕ، تَتہِ چھُ روح، روحیٖن چھَنہٕ کینٛہہ۔ مگر ییٚتٮ۪تھ منٛز ظٲہرَس منٛز اَسہِ نر مادٕ چھُ، ییٚتٮ۪تھ بَنے کوٗر طٲلب، یہِ چھِ گژھان پیٖرَس نِش سیٖرِ اسرار۔ مگر ییٚمِس گوٚژھ آسُن یہِ گوٚمُت، یہِ، مثال، یِم رطوبت ییٚمہِ ساتہٕ ختم چھِ اِنسانَس گژھان، 40 وُہٕرۍ چھِ عقل یِوان، 40 وُہٕرۍ چھِ اِنسانَس عقل یِوان، یہِ چھُ ہُشار بیدار گژھان۔ نعوذ باللہ، نعوذ باللہ، تیٚلہِ ٲس نہٕ حضوٗر صلی اللہ علیہ وسلم۔ نہ، عقل ٲس برابر، عقلِ کُلی اوس تٔمِس گۄڈٕ آمُت دِنہٕ۔ تیٚلہِ کِتھ پٲٹھۍ آیہِ 40 ؤری؟ مےٚ کٔر 40 ؤرین ہٕنٛز کَتھ، تِمن کیٛازِ آو قرآنِ مجیٖد سوزنہٕ؟ آ، بہٕ وَنَے ژےٚ، 40 ؤری کیٛازِ اوس، بہٕ وَنَے ژےٚ اَکھ چیٖز۔ یہِ تہِ اوٚتامَتھ تہِ اوس جبریٖل امیٖن یِوان۔ حضوٗرن نِش اوس اوٚتامَتھ۔ نٮ۪ماز کَتہِ آیہِ؟ سُہ آیہِ پَتہٕ معراج منٛز۔ معراج منٛز۔ تَمہِ برونٛٹھ کیٛاہ ٲسۍ پَران؟ تی چھُس، مطلب، میون وَننُک غرض چھُ۔ تَمہِ برونٛٹھ کیٛاہ ٲسۍ؟ کۄس نٮ۪ماز ٲسۍ پَران؟ میٛٲنۍ کَتھ چھِ حضرت سۄے۔ تِم ٲسۍ مُرکبَس منٛز آسان، توٚتام اوس مُرکب۔ پَتہٕ کیٛاہ کوٚر؟ غارِ حِراہَس منٛز تہِ اوس مُرکب۔ بِلکُل۔ مطلب، یہِ کٔرِو تُہۍ ٹرٛیس بیٚیہِ کَتھ، میٛٲنۍ کَتھ کٔرِو تُہۍ بیٚیہِ رَژھ کھنٛڈ، چھُس بہٕ بیٚیہِ رِپیٖٹ حظ یہِ کَتھ کَران۔ یہِ قرآن گوٚو خٲلی 16 ؤرِیَن منٛز کَمپٕلیٖٹ۔ بِلکُل۔ 60 ؤرین منٛز گوٚو یہِ کمپلیٖٹ۔ بِلکُل۔ اور پتہٕ آوَن انا انزلناہ فی لیلۃ القدر، لیلۃ القدر خیر من الف شہر، تنزل الملائکۃ والروح فیہا باذن من کل امر سلام حتی مطلع الفجر۔ بِلکُل۔ گوٚو کہِ اکھ حساب اگر أسۍ وٕچھو، یہِ آو أکِس رٲژ منٛز سورُے کمپلیٖٹ کرنہٕ، شبِ قدرِ منٛز۔ یُس قرآن چھُ ونان۔ بِلکُل۔ دوٚیِم چیٖز آو 40 ؤری پٮ۪ٹھٕ حضوٗرن صلی اللہ علیہ وسلم ہٕنٛزِ عمرِ، ییٖتِس کالس قرآنِ مجیٖد کمپلیٖٹ گوٚو۔ میون وننُک غرض، تُہۍ بوٗزِو بیٚیہِ میٲنۍ کتھ، اوٚتامَتھ تہِ اوس جبریٖل یِوان۔ اوٚتامَتھ تہِ اوس۔ امہِ پتہٕ تہِ آو جبریٖل۔ یہِ کتھ چیٖزس منٛز آیہِ چینج اتٮ۪تھ پتہٕ؟ گۄڈٕ وَن تہٕ ژٕ مےٚ اکھ چیٖز، عرض چھُ بیٚیہِ جبریٖل کتہِ آو؟ بہٕ چھُس آمُت بوزنہِ حظ، مےٚ کتہِ چھِ پَے حظ؟ آسمان کتہِ؟ بہٕ آس تۄہہِ نِش بوزنہِ۔ بوز، ییٚلہِ جِنہٕ سٕنٛز دٔلیٖل کرو، پتہٕ چھُ اکھ صوٗرت اکھ جِنہٕ سٕنٛز برونٛٹھ کنہِ پٲدٕ گژھان۔ ہاں؟ أسۍ چھِ وَنان لٲل مجنوٗن، اَسہِ چھُ باسان زٔنۍ تہٕ مٔہنیوٗ اَسہِ کُس تام۔ یہِ چھُنہٕ لٲل مجنوٗن۔ ٲسِو تۄہے ووٚنوٕ اوٚتامَتھ گۄڈٕنِچ کَتھ۔ پانسٕے منٛز۔ گۄڈٕنٮ۪تھ ؤنِو تۄہہِ جبریٖل تہِ چھُ ییٚتہِ۔ تۄہہِ ؤنِو اوٚتامَتھ سٹاٹَس حظ اَکھ کَتھ اَکھ، مےٚ چھُ وُنہِ تہِ دٮ۪ماغَس منٛز۔ ارض و سما، یہِ گوٚو گۄڈَے از پٲدٕ۔ اَتھ منٛز آیہِ ملکوٗت تہِ پٲدٕ کرنہٕ۔ اَتھ منٛز آو جبریٖل تہِ کرنہٕ، اَتھ منٛز آو عزازیٖل تہِ کرنہٕ، اَتھ منٛز آو میٖکٲیٖل تہِ کرنہٕ، اَتھ منٛز آو اسرافیٖل تہِ کرنہٕ۔ یہِ آو نہٕ ازلے بناونہٕ۔ جبریٖلَس تَرِ وۄنۍ تۄہہِ پانَے فِکرِ، جبریٖلَس کیٛاہ پوسٹ آو دِنہٕ۔ اوٚتامَتھ اوس ساروی کھۄتہٕ تاج، ساروی کھۄتہٕ بوٚڑ تاج اوس اوٚتامَتھ عزازیٖل۔ مگر تٔمِس آو سُہ چھینہٕ، سُہ آو دِنہٕ جبریٖلَس۔ بِلکُل۔ مگر جبریٖل آو سُہ چیٖز اَکھ، سُہ پاور اَکھ دِنہٕ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ، سُہ اوس ساروی کھۄتہٕ تھٔز عقل۔ بہٕ حظ وَنَے ژےٚ کَتھ۔ بہٕ حظ وَنَے ژےٚ کَتھ۔ دَپان کینٛہہ چیٖز چھِ راز۔ وٕچھ بہٕ وَنَے ژےٚ کیٛازِ۔ ییٚمہِ ساتہٕ رسوٗلِ کریٖم اوس اَکہِ دۄہ حضرت شیر جبارَس ووٚن، بٕے چھُس خۄدا۔ شیر جبارَس توٚر کَتھ، دوٚپ، یا رسول اللہ، ژٕ کیٛاہ وَنان؟ ژےٚ چھُکھ وَنان، ہے چھُ خۄدا، بہٕ چھُس، یہِ کیٛاہ وَنان؟ دوٚپُس، ہے نا، مےٚ، یہِ اوس یَتھ زٔمیٖنَس ہُہ یہِ، خۄدا چھُ بیٛاکھ۔ اگر اَتھ پردٕ تُلو، اگر اَتھ پردٕ، شریعت گوٚو شریعت محمدی صلی اللہ علیہ وسلم۔ شریعت محمدی چھِ زٕ، خۄدا تہٕ رسوٗل۔ چھِ حظ؟ یہِ چھُ قرآنِ پاک۔ اگر أسۍ وۄنۍ اَتھ اَکھ کَرو، اگر دۄن کَرو اَکھ، دَپان سۄ کَتھ گژھِ کَرٕنۍ، ییٚلہِ نہٕ کٲنٛسہِ دِلَس ٹھیس واتہِ تَمہِ سۭتۍ، گژھِ نہٕ کٲنٛسہِ تکلیٖف واتُن۔ چلو، یہِ کَرو أسۍ حظ، یہِ کَتھ کَرو أسۍ اَتھ۔ اوٚتامَتھ ٲسۍ أسۍ شٲعری تُہٕنٛز حظ تہِ کَتھ کَران۔ یُس یہِ شٲعری ہُنٛد معاملہٕ تۄہہِ سۭتۍ سَپدان چھُ، یہِ کِتھ پٲٹھۍ چھُ سَپدان تۄہہِ سۭتۍ؟ یہِ چھا الہام، یہِ چھا وحی، یہِ چھا ندا، یہِ کیٛاہ طریٖقہٕ چھُ حظ؟ بہٕ حظ وَنَے ژےٚ کَتھ۔ مےٚ حظ بوٗز، واریاہ چھِ وَنان، واریاہ شٲعر چھِ وَنان، ہے، أسۍ ہسا ٲسۍ بے ہوش گٔمٕتۍ۔ پَتہٕ ہسا آسہِ غزل، پَتہٕ ہسا کوٚر یِتھ پٲٹھۍ، پَتہٕ ہسا اوس اَمہِ ساتہٕ اَسہِ، یہِ ہسا یہِ گوٚمُت یِتھ پٲٹھۍ، کَلہٕ گۄبیومُت کیٛاہ تام۔ مےٚ چھُ باسان، وٕچھ، بہٕ وَنَے ژےٚ اَکھ چیٖز، پوٚز گوٚو پوٚز، پوٚز گوٚو پوٚز۔ یُس یہِ شعر چھُ، یہِ چھُ علمِ لُدن، یہِ چھُ علمِ لُدن۔ ییٚمہِ ساتہٕ عشق، ییٚمہِ ساتہٕ یہِ ستاوان چھُ زیادٕ، عشق چھُ ستاوان، ییٚمہِ ساتہٕ یہِ فراق چھُ زیادٕ ستاوان، ییٚمہِ ساتہٕ جُدٲیی چھُ ستاوان، یہِ چھُ پَنُن گُدرُن لیکھان اِنسان۔ یہِ چھُ شعر لیکھان، یہِ چھُ پَنُن گُدرُن لیکھان۔ یہِ چھُنہٕ لیکھان پَتہٕ بیٚیہِ کینٛہہ دٔلیٖلہ۔ یہِ چھُ تعریٖف رسوٗلِ کریٖم۔ ییٚمہِ ساتہٕ أمِس یہِ زیادٕ ستاوان چھُ، أمِس چھُ یِوان أنٛدرٕ یِتھ پٲٹھۍ۔ ییٚمہِ ساتہٕ کٲنٛسہِ چھُ کانٛہہ مۄیت آسان مومُت، تٔمِس چھُ ژَلان یہِ، آ میٛانہِ خۄدا، آ میٛانہِ بَبو، أمِس چھُ ژَلان کرٛٮ۪کھ نہِ۔ یہِ چھُ تُلان تہٕ کَران یہِ قلمَس منٛز بنٛد۔ گاہ گوس آباد، گاہ گوس کھرو، احمد صٲبَن ووٚنمُت۔ گاہ گوس، ییٚمہِ ساتہٕ درٛٲتۍ کھٔنٛڈ ترٛاوو نارَس منٛز، سۄ بَنہِ نارٕے۔ ییٚمہِ ساتہٕ نٮ۪بر ترٛایہِ، یہِ گٔے ٹھنٛڈ۔ یہِ گٔے نا؟ ییٚمہِ ساتہٕ یہِ درٛٲتۍ کھٔنٛڈ نارَس منٛز چھُ آسان، یہِ چھُ نار بَنان، أمِس چھُ غزل یِوان۔ مےٚ چھُ لیوٗکھمُت اَکھ بٲتھ، بہٕ چھُس ہیٚرِ پَن مٲلِک پانَے، بہٕ چھُس سالہِ ہران۔ اَولَے ژور ملک بَنٲے مےٚ پانَے، پانَس تھٲیِم دیٖدبانَے، آدمَس منٛز ساس، مےٚ چھُنہٕ کانٛہہ زانانَے، بہٕ چھُس سالہِ ہران۔ مےٚ چھُ باسان، یہِ چھُنہٕ مےٚ پَنُن کلام کِہیٖنۍ۔ یہِ چھُ کٔمۍ تام ووٚنمُت۔ انا لک کٔر منصوٗرن ٲس، کوٚرُن منصوٗرن استعمال۔ کَتھ کٔر بدل کٔمۍ تام، کٔمۍ تام کٔر سپیٖکرَس پٮ۪ٹھ کَتھ، سپیٖکرَس کھولُکھ پھَش۔ ہے، تُہۍ ؤنِو، ہے، اَتہِ کٔمۍ پٔر بانگ؟ تٔمِس ؤنۍتو۔ یِمو دِژ سپیٖکرَس چوب۔ یہِ چھِ دٔلیٖل۔ عام شٲعر چھِ اَکھ کَتھ کٔرمٕژ حظ، یِم شٲعر چھِ، کینٛژھو شٲعرو چھِ پنٛنِس پانَس ناو دیُتمُت مستوٗرات۔ آ، بِلکُل۔ کُنہِ جایہِ چھُ تٔمۍ ووٚنمُت، بہٕ ہا شامَس اندر۔ بہٕ ہا شامَس اندر۔ کُنہِ جایہِ چھُن ووٚنمُت، بہٕ ہا چھُس مجنوٗن۔ کُنہِ جایہِ چھُن ووٚنمُت، لٲل آیہِ سَے مَتہِ مو روش۔ مُذکر مونث بنووُن۔ أمۍ کیٛاہ، یہِ کَتھ چیٖزَس چھُ یہِ مُذکر مونث بناوان؟ وٕچھ، بہٕ وَنَے ژےٚ کَتھ۔ یہِ کُس مُقام چھُ بیٚیہِ حضرت؟ یہِ چھِ عشقٕچ دٔلیٖل، یہِ چھِ لولٕچ دٔلیٖل، یہِ چھِ لولٕچ دٔلیٖل۔ یہِ چھُ اَتھ منٛز یِتھ پٲٹھۍ دٔلیٖل کہِ یہِ شٲعر چھُ گۄڈٕنٮ۪تھ وَنان، سونٛچان، دَپان، اگر ہسا زٔنۍ آسہِ، ییٚمِس ہسا زُلیخا آسہِ، أمِس اوس، زُلیخاہَس کَس سۭتۍ اوس؟ حضرت یوٗسُفَس سۭتۍ۔ نہ حظ، وَنان اوس سُہ، تٔمِس اوس عشق، عشق اوس۔ عشق، عشق اوس۔ زُلیخایہِ اوس عشق۔ پَتہٕ چھُ یہِ دَپان، یہِ زُلیخا کوٗتاہ ٲسۍ مَس کَڑان، یہِ کیٛاہ دٔلیٖل ٲس کَران أمِس مُتعلِق؟ ییٚلہِ أسۍ بہٕ یہِ سَمجھن وۄنۍ۔ یہِ چھُ پَتہٕ وَنان یِہوٚے دٔلیٖل، ہے، بہٕ ہا چھُس زُلیخا، ہے، ژٕ ہا یہِ۔ مطلب، أمِس چھُ، یہِ چھُ پنٛنِس پانَس ناو کران یَتھ منٛز۔ چھُنہٕ تھرٛوٗ دیُتمُت خۄدایَن ناو رسوٗلِ کریٖم صلی اللہ علیہ وسلم کِہیٖنۍ۔ تٔمۍ ووٚننَس رسوٗل، محمد ووٚننَس نہٕ کینٛہہ۔ ییٚمۍ تہِ ووٚننَس لٲل، ییٚمۍ ووٚننَس مجنوٗن، ییٚمۍ ووٚننَس یہِ چھُ تعریٖف نبی صلی اللہ علیہ وسلم، گاہ بَنیو عاشق، گاہ بَنیو معشوق۔ وۄنۍ چھُ اَکھ چیٖز عرض، پانَے چھُ عاشق تہِ، پانَے چھُ معشوق تہِ۔ عاشقٕے چھُ معشوق بَنان۔ عاشق گژھِ وَنُن معشوق۔ ییٚمہِ برونٛٹھ أسۍ یہِ پروگرامُک اختتام کرو، بہٕ چھُس یژھان کہِ گۄڈٕ بوزنٲیتو تُہۍ پننیو غزلو منٛز اکھ غزلہ بیٚیہِ، تاکہِ أسۍ تہِ گژھو مطمئن تہٕ یِم بوزن وٲلۍ سٲنۍ تہِ گژھن مطمئن۔ زالُن ژےٚ پیٚیی گرٕ پنُن کر صلاح، پالُن ژےٚ پیٚیی وعدٕ أچھ ولا بلا۔ زالُن ژےٚ پیٚیی گرٕ پنُن کر صلاح، پالُن ژےٚ پیٚیی وعدٕ أچھ ولا بلا۔ راز ویرے منٛز ژےٚ گوٚسٲنیا چھی دوٗر، راز ویرے منٛز گوٚسٲنیا چھی ژےٚ دوٗر، تور درٛامٕتۍ وٕچھ مشہوٗر ژوٗر۔ واہ۔ وَتہِ یُتھ نہٕ غٲفِل کٔری کانٛہہ ژھلا، پالُن ژےٚ پیٚیی وعدٕ أچھ ولا بلا۔ عشقہٕ ژوٗرَس نہ چھُ کُفُر نہ چھُ دیٖن۔ عشقہٕ ژوٗرَس نہ چھُ کُفُر نہ چھُ دیٖن۔ یُتھ نہٕ غٲفِل گژھکھ اَتھ منٛز بے یقیٖن۔ ژَٹھ مذہب، دیٖنٕے نٕے سٲری کلا۔ واہ۔ پالُن ژےٚ پیٚیی وعدٕ أچھ ولا بلا۔ ماجہِ سۭتۍ گرٕ بار کرنہٕ ہیٚچھ سُہ پوٗر۔ ماجہِ سۭتۍ گرٕ بار کرنہٕ ہیٚچھ سُہ پوٗر۔ یُتھ نہٕ زانٛہہ شاندٕ ڈٔلی روزکھ دوٗر۔ واہ۔ خاندارنہِ شیٖر چیوٚن چھُ اکھ گُناہ۔ پالُن ژےٚ پیٚیی وعدٕ أچھ ولا بلا۔ مارنہِ نٮ۪تھٕ ننہِ مول چھُے گژھ وٕچھان۔ مارنہِ نٮ۪تھٕ ننہِ مول چھُے گژھ وٕچھان۔ ستوٕنی دٔریٖچن پٮ۪ٹھ پٔری وَنوُن گژھ بوزان۔ وُلۍ یَس ژےٚ روزُن چھُے کالو بلا۔ وُلۍ یَس ژےٚ روزُن چھُے کالو بلا۔ پالُن ژےٚ پیٚیی وعدٕ أچھ ولا بلا۔ تابوٗتس منٛز بر لاش پننی گژھ پکان۔ تابوٗتس منٛز بر لاش پننی گژھ پکان۔ یِتھٮ۪ن مردن کُس جنازے چھُ یِوان؟ ڈنڈک وننٕے بادشاہ لایان گٮ۪لا۔ ڈنڈک ونسٕے چھُ بادشاہ لایان گٮ۪لا۔ واہ۔ پالُن ژےٚ پیٚیی وعدٕ أچھ ولا بلا۔ پوشہِ چمنن نار دِنے گژھ دوان۔ پوشہِ چمنن نار دِنے گژھ دوان۔ یُتھ نہٕ یٲری زانٛہہ آسکھ کٲنٛسہِ منٛگان۔ اتہِ آدم بِہِتھ چھُ خۄد مُرسلا۔ پالُن ژےٚ پیٚیی وعدٕ أچھ ولا بلا۔ کھے کاس چشمن گژھ ژٕ شہرِ خۄد۔ اَن ژٕ اورٕ لالہِ بیبا چھُے ژےٚ مول۔ وارثی حمزس پیٖرنہِ دیُت یِہوے صلاح۔ پالُن ژےٚ پیٚیی وعدٕ أچھ۔ گوٚو اَتٮ۪تھ چھو تۄہہِ کٔرمٕژ، یۄس أسۍ اوٚتامَتھ دارِ حیدرٕچ کَتھ ٲسۍ کَران، یہِ ما چھِ تَتہِ نٕچ دٔلیٖل حظ؟ تہٕ یہِ اعتکافَس منٛز تہِ چھُ مےٚ اَکھ لیوٚکھمُت، یہِ پَرٕ ہا بہٕ۔ کیٛازِ نہٕ؟ تٔمۍ وٕچھ سامَن منٛز اعتکافَس۔ چھُنہ بَناوان حظ ییٚتہِ گنٛڈان سُہ کھیش ویش بیٚہان پوٗنٛجَس منٛز۔ یہِ چھُ یِہوٚے دٔلیٖل۔ تٔمۍ وٕچھ سامٕتۍ منٛز اعتکافَس، عاشق چھُ عشقہٕ شرابَس سۭتۍ۔ خۄفتہٕ چھُ عاشق اندر خوابَس، عاشق چھُ عشقہٕ شرابَس سۭتۍ۔ کینٛہہ کھٔتۍ پیٖرِ پٮ۪ٹھ گۄناہ ثوابَس، کینٛہہ کھٔتۍ پیٖرِ پٮ۪ٹھ گۄناہ ثوابَس۔ چوٗکیدار کیٛاہ کَرِ نوابَس مان؟ واہ، واہ، واہ۔ نواب چھُ برونٛٹھ کَنہِ نبی مۄختارَس، عاشق چھُ عشقہٕ شرابَس سۭتۍ۔ واہ، خوٗبصوٗرت۔ زٲہِد زَنیو بُرقہٕ ترٛٲے تاپَس۔ عشقہٕ زَنہِ نٮ۪تھٕ نَنہِ تاپَس منٛز۔ پردٕ ژَٹھ، پان کھال لول کِس دارَس، عاشق چھُ عشقہٕ شرابَس سۭتۍ۔ مذہبِ بُنیادِ دُنیا زٔمیٖن آسمان۔ بُنیادِ دُنیا زٔمیٖن آسمان، مذہب چھُ فتنٕچ بُنیاد بنان۔ واہ۔ کیٛازِ ماوی سۭتۍ نبیَس یزید پیوٚو تاپس۔ عاشق چھُ عشقہٕ شرابس سۭتۍ۔ گُل چھُ منٛز باغ زریٖن آبس۔ ہر زریٖن منٛز چھُ یہِ جمال ہاوان۔ اوٚن کیٛاہ کرِ کیٚم خواب شاپس؟ عاشق چھُ عشقہٕ شرابس سۭتۍ۔ زٲہدو پیٖرِ پٮ۪ٹھ کلمہٕ ترٛوو تاپس۔ اچھا۔ آ۔ زٲہدو پیٖرِ پٮ۪ٹھ کلمہٕ ترٛوو تاپس۔ عاشق وجوٗد اعتکافس منٛز۔ حُکمِ باذن اللہ موردی جوابس۔ عاشق چھُ عشقہٕ شرابس سۭتۍ۔ لٲلہِ سۭتۍ مِلوَن کر آفتابس۔ واہ۔ لٲلہِ سۭتۍ مِلوَن کر آفتابَس، پرٛارُن کَتھ چھُ اَتھ ثوابَس جل۔ حمزٕ چھُ مُشتاق، وارثی حمزٕ چھُ مُشتاق، رویہِ آسہِ جنابَس، عاشق چھُ عشقہٕ شرابَس۔ خوٗبصوٗرت، واہ، خوٗبصوٗرت، بہتریٖن، بہتریٖن کلام حظ۔ تہٕ ییٚمہِ برونٛٹھ أسۍ یہِ پروگرامُک اختتام کرو، مےٚ چھُس تۄہہِ پٔرسنلی اکھ رِکویسٹ اکھ کران، کیازِ اَسہِ چھِ آسان واریاہ جوان حظ وٕچھان، یُس سٲنۍ کیڈر چھِ، یِم وٕچھان چھِ، یِم خاص کر ینگ چھِ، تٕہنٛدِ خٲطرٕ کیٛاہ چھِو تُہۍ خاص پننہِ طرفہٕ مۄختصرن کۄس میسیج چھِو تُہۍ یژھان حظ یِمن حظ دِنۍ؟ بہٕ حظ کرٕ عرض یِتھ پٲٹھۍ، یِم جوان چھِ، یِم چھِ سٲری پنٕنۍ اولاد، یِم چھِ سٲری پنٕنۍ اولاد چھِ حظ۔ وٕچھ حظ، یُس یہِ دُنیا چھُ، مادٕ پرستی چھِ یہِ دٔلیٖل، دَپان یہِ کوٚر ساروِیو، مگر لاسٹَس وقتِ نزعس پٮ۪ٹھ پَشتووُکھ پَتہٕ۔ وقتِ نزعس پٮ۪ٹھ پھیوٗرُکھ نہٕ پَتہٕ کلمہٕ کِہیٖنۍ، پَتہٕ پَشتووُکھ۔ ییٚمہِ ساتہٕ لۄکُٹ آسہِ، یہِ تہِ چھُ پَتہٕ بٕڈٕ گژھان، یِتھ پٲٹھۍ میٛٲنۍ پٲٹھۍ چھُ۔ جوان چھُنہٕ ژینان کینٛہہ۔ قرآنَس منٛز چھُ مٔنٛزِمہِ نٮ۪مازِ کٔرِو رٲچھ، مٔنٛزِم نٮ۪ماز کۄس گٔیہِ؟ أسۍ چھِ وَنان دِگر، نہ۔ بچپن گوٚو اکھ، بٕڈِتھ کیٛاہ سوٗد عبادتس؟ یُس اتھ جوٲنی دور آو، مٔنٛزِم نٮ۪ماز گٔیہِ، اتھ کٔرِو رٲچھ۔ اتھ منٛز چھُو غٲلب گژھان اتھ منٛز ہیٚکِو غٲلب گٔژھِتھ، اتھ چھُ طاقتور۔ یہِ ہیٚکِو ژوٗر تہِ کٔرِتھ۔ یہِ، اتھ کٔرِو کٲم، اتھ کٔرِو کٲم، مٲلِس ماجہِ ہُنٛد ادب کٔرِو۔ بیٚنہِ سوٗنٛچِو، بیٚنہِ کیٛاہ چھِ، موج کیٛاہ گٔیہِ؟ چھا ٹھیٖک؟ یۄس کَتھ ؤنِو، سۄ ؤنِو دِلہٕ سان، سۄ کٔرِو پوٚز۔ غلط حرکتن منٛز کٔرِو، فقیٖرن پٮ۪ٹھ مہٕ تُلِو اوٚنٛگُج۔ یِم حظ چھِ، یِمن چھُ الفقر فقر والفقر منی، یِم حظ چھِ رسوٗلِ کریٖم سٕنٛدۍ نفر۔ یِم حظ چھِ رسوٗلِ کریٖم سٕنٛدۍ نفر۔ یِمن مہٕ ؤنِو یِم چھِ جٲدۍ گر وٲدۍ گر، یہِ گۄڈٕ گژھِ تحقیٖق کٔرِتھ کَتھ کَرٕنۍ۔ بیٚیہِ کٔرِو کٲم، بیٚیہِ پٔرِو دروٗد، کیٛازِ تِم چیٖز چھُس بہٕ وٕنکیٚنَس وٕچھان، وٕچھ حظ بہٕ وَنَے ژےٚ، ہر کانٛہہ چیٖز کوٚر نہٕ رسوٗلِ کریٖم سٕنٛدِ مۄکھٕ پٲدٕ۔ دَپان مےٚ نہ حظ اوس نہٕ کِہیٖنۍ بَناوان اگر نہٕ ژےٚ مےٚ پٲدٕ آسہٕ ہا کَرُن۔ اگر وۄنۍ رسوٗلِ کریٖم صٲبُن تُلون تھوٚد، تیٚلہِ نی نا ہُہ چیٖز تہِ واپَس۔ ظفر صٲب آو یوٚتَن، مےٚ تھوٚو ییٚتٮ۪ن تٔکی ظفر صٲبنہِ منٛز۔ ظفر صٲب درٛاو نٮ۪بر، مےٚ چھُ تٔکی تھوٚد تُلُن۔ اگر نہٕ نبی سُنٛد ناو ہٮ۪مو ہُہ یہِ، تیٚلہِ چھُ دُنیا فان کَرُن، تیٚلہِ گژھِ قیامت۔ بِلکُل۔ ہیٚچھ نا؟ أمِس رسوٗلِ کریٖم سُنٛد لول کٔرِو۔ نجاتٕچ وَتھ چھِ بس محمد، بس محمد۔ خۄدایَس نِش واتنایہِ یِہوٚے۔ یَس نبی رٲضۍ، تٔمِس خۄدا رٲضۍ۔ ییٚمِس خۄدا رٲضۍ، تٔمِس نبی رٲضۍ۔ ییٚمِس نبی، گر خدا روٗٹھ جائے تو سجدہ کروں، گر محمد روٗٹھ جائے تو میں کیا کروں۔ بِلکُل۔ أمِس نبی سٕنٛز اطاعت کٔرِو، مٲلِس ماجہِ اطاعت کٔرِو۔ یہِ چھُ ییٚکیٛاہ تُہۍ چھِو پَکناوان یہِ برونٛٹھ یہِ چَنَل، یہِ تہِ چھُ تۄہہِ لولہِ نبی۔ چھُنہ؟ اگر تۄہہِ کرنو آبیٲری، تۄہہِ سۭتۍ کرن تعلقات ہُہ یہِ، یہِ تہِ چھُ گژھان یِمن اَتھ عشقِ نبیَس کُن صلی اللہ علیہ وسلم۔ اگر ہُہ چھُ مطلب فِلمٕے چھِ چلان، باقٕے چیٖز چھِ چلان، اگر توکُن چھُ گژھان یہِ سٲنۍ ینٛگ لۄکٕٹۍ منشیات چھِ وٕنکیٚن نشس منٛز چھِ، نشیات چھِ کران، تباہ چھِ گٔمٕتۍ، برباد چھِ گٔمٕتۍ۔ ہے نہ، یہِ متا کٔرۍتو۔ جوٲنی یہِ نفس دِژ مےٚ اورَے مِنِتھ، کر کَے ژھٕنِتھ، گژھ کَے ژھٕنِتھ، کر۔ یا چھِ جوٲنی، یا آسہِ مےٚ تہِ۔ یا چھِ گُزران، یا چھُ حُسُن ژَلان سورُے ہُہ یہِ۔ مگر پایَس پیٚیہِ تو۔ دِل با یار دَس با کار۔ بہٕ نہ چھُس وَنان تُہۍ ٲسِو گۄپھِ، تُہۍ مہٕ ترٛٲیِو کار، تُہۍ کٔرِو محنت، اگر تُہۍ اللہ والے بٔنِو، ٹھیٖک چھُ۔ تولیہ چھُ نَکھَس کٮ۪تھ، ریش مُبارک چھُ، اَصٕل چھُ۔ مگر مول ہا چھُ نٮ۪نٛدٕ کَران۔ تُہۍ چھِو مسجد منٛز، ہے، أمِس مٲلِس تہِ کٔرِو مدد۔ چلو، یہِ چھُ تُہُنٛد حظ بڑپن کہِ تۄہہِ دِژوٕ یہِ واریاہ سپیشل میسیج۔ تہٕ بہٕ ناچیز ظفر احمد چھُس بیٚیہِ تۄہہِ برونٛٹھ کنہِ اکھ کتھ حظ ونان کہِ یہِ دِژ یِمو میسیج، تہٕ مےٚ چھُ یقیٖن کہِ أزیُک یہِ کتھ باتُک یُس یہِ سون سلسلہٕ چلان چھُ، یہِ آسہِ تۄہہِ ناظریٖنن پسنٛد تہِ آمُت۔ تہٕ بہٕ تھاوٕ اُمید کہِ انشاء اللہ الرحمن بیٛاکھ اکھ چکر کرو أسۍ یُکُن، ییٚمہِ وِزِ زن أسۍ بیٚیہِ حمزہ صٲبس سۭتۍ بیٚیہِ کتھ باتھ تہِ کرو، بیٚیہِ تہِ پکو، بیٚیہِ تہِ کینٛژن کتھن کڑو واش، گیٚنۍ کڑو، تاکہِ کانٛہہ چیٖز ما روٗد پتھ، کیازِ یہِ چھُ سُہ چیٖزا اکھ، یہِ چھُ تصوف چھُ سُہ معاملہٕ اکھ۔ اگرے یتھ، یہِ چھُ حظ عٲرفو ووٚنمُت کہِ لٔبۍ لٔبۍ ژٕ لبان گژھ، راونس اندر اژ۔ الفخر من اللہ، وٕچھِتھ ژےٚ وٕچھِتھ کیٛاہ؟ اے عاشقے شیدا، لوٚبُتھ ژےٚ لوٚبُتھ کیٛاہ؟ کیٛازِ اگرے وۄنۍ کانٛہہ انسان ونہِ مےٚ لوٚب، it is impossible. کیٛازِ علامہ اقبال چھُ ونان، نہیں تیرا نشمین قیصر سلطانی کے گنبد پر، تو شاہین ہے بسیرا کر پہاڑوں کی چٹانوں پر، کیونکہ اڑان ہمارا کام ہے اور ہمیں اونچا اڑنا ہے اور اونچے جگہ تک جانا ہے۔ باقٕے بہٕ چھُس شیخ حمزہ صٲبَس، شاہ حمزہ صٲبَس وۄژھِ وٲنجہِ شُکُر گُزار کہِ یِمو کوٚر پَنُن ٹایم کوٚڑ یِمو تہٕ یِمو دیُت اَسہِ پَنُن ٹایم۔ أسۍ چھِ یِہِنٛدۍ شُکُر گُزار۔ السلام علیکم۔ السلام علیکم۔